السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، وبعد. قال الله تبارك وتعالى في محكم التنزيل: وأتموا الحج والعمرة لله. وقال النبي عليه الصلاة والسلام: من أتى هذا البيت فلم يرفث ولم يفسق رجع كيوم ولدته أمه. وقال عليه الصلاة والسلام: الحج المبرور ليس له جزاء إلا الجنة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم آمين يا رب العالمين. محترم و مکرم مفتی عام جمعیت اہل حدیث جموں و کشمیر، فضیلت الشیخ محمد یعقوب بابا المدنی حفظہ اللہ، ناظم تبلیغ جمعیت اہل حدیث جموں و کشمیر فضیلت الشیخ محمد یوسف بٹ السلفی حفظہ اللہ، ناظم مالیات جمعیت اہل حدیث جموں و کشمیر محترم مشتاق احمد وانی حفظہ اللہ، حجاج بیت اللہ محترم و مکرم عازمین حج و خواتین اسلام، دلچو عمیق گہرایو سۭتۍ تۄہہِ مبارکباد پیش کرنٕچ سعادت حٲصِل کران کہِ اللہ تعالیٰ ہن ژٲرنو تُہۍ اکہِ طویل آزمٲیشہِ تہٕ عظیٖم آفت کورونا پتہٕ حج بیت اللہس خٲطرٕ۔ یہِ چھُ گۄڈٕنیُک حج یُس تمام پابندی ہٹٲوِتھ اکہِ واریاہ کٲلۍ چھُ آمُت شروع کرنہٕ۔ اور تُہۍ بنٲیِو اللہ تعالیٰ ہن تِم خوش نصیب یِمن یتھ ؤریس 1444 منٛز حج بیت اللہٕچ سعادت چھِ حٲصِل سپدن واجِنۍ۔ اللہ تعالیٰ دِیِنو علم و عرفان، اخلاص تہٕ اتباع سنت کیو تقاضو مطابق یہِ حج بیت اللہ ادا کرنُک توفیق۔ اور یہِ حج بنٲوِن اللہ تعالیٰ تُہُنٛد حج مبرور۔ اور اللہ تعالیٰ أنِو تۄہہِ حج پتن سالمین غانمین، صحیح سلامت تہٕ بعافیت، یتھ حالس منٛز کہِ تُہۍ ٲسِو گۄنہو، آثامو، بُرٲیِو تہٕ لغزشو نِشن، عٲبو نِشن تِتھی پاک تہٕ صاف گٔمٕتۍ، یِتھۍ تُہۍ تمہِ دۄہن ٲسِو، ییٚمہِ دۄہن اللہ تعالیٰ ہن تُہۍ تخلیق کٔرنو۔ فرمو رسول رحمتو صلی اللہ علیہ وسلم: من أتى هذا البيت، یُس یتھ گرس آو، خانہ کعبہس، فلم يرفث، اور امہِ پتہٕ کوٚرُن نہٕ فسق و فجور، نافرمٲنی، فحش، کانٛہہ حرکت یا کانٛہہ کلام، رجع كيوم ولدته أمه، ییٚمۍ سُنٛد حج لغزشو، فواحشو تہٕ منکراتو نِشن پاک تہٕ صاف گُزرِ، سُہ چھُ پنُن گرٕ تیُتھُے پاک تہٕ صاف بٔنِتھ گژھان، یُتھ تمہِ دۄہن چھُ آسان، ییٚمہِ دۄہن أمۍ سٕنٛز ماجہِ أمِس جنم چھُ آسان دیُتمُت۔ اللہ تعالیٰ کٔرِنۍ یہِ سعادت اَسہِ تۄہہِ تہِ عطا۔ رۄب کٔرِنۍ سُہ مقصد اَسہِ پوٗرٕ، ییٚمہِ مقصد خٲطرٕ یہِ حج بیت اللہُک سفر چھُ آمُت شروع کرنہٕ۔ سٲنۍ علماء کرامن ہٕنٛدۍ سربراہ مفتی عام محترم محمد یعقوب بابا المدنی حفظہ اللہ ٲسۍ حجٕچ فضیلت، اَمِکۍ فوٲیِد ذِکر کران۔ تِمٕے فوٲیِد تہٕ فضٲیِل حٲصِل کرنہٕ خٲطرٕ چھُ تۄہہِ اَتھ سرزٔمیٖنَس پٮ۪ٹھ واتُن۔ تِم مقاصد تِم فضٲیِل تہٕ تِم فوٲیِد، یِمن منٛز واریاہن کُن اللہ تعالیٰ ہن قرآنِ حکیٖمس منٛز یا محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن فرموداتن منٛز چھُ اِشارٕ کوٚرمُت، مےٚ چھَنہٕ وۄنۍ تِم ذِکر کرنٕچ ضروٗرت کینٛہہ۔ البتہ یۄس ساروی کھۄتہٕ بٔڑ کتھ چھِ، ییٚمہِ بغٲر نہٕ حجی قبوٗل چھُ، سۄ وَنہٕ بہٕ ضروٗری۔ سُہ چھُ یہِ کہِ أسۍ گژھو حجِ بیت اللہ، یُس اِسلامُک پٲنٛژِم رُکُن چھُ۔ یہِ ادا کرنہٕ خٲطرٕ گۄڈٕنِکِس رُکنس پٮ۪ٹھ کمپلیٖٹ عٲمِل تہٕ کاربند روزٕنۍ، سُہ گوٚو رُکنِ توحیٖد، شہادتین۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ وحدانیتٕچ گوٲہی اور محمد رسول اللہ صلی اللہ علیہ وسلم رسالتٕچ گوٲہی۔ یہِ چھُ اتھ بیت اللہس منٛز ساروی کھۄتہٕ بوٚڑ وصف۔ یہِ چھُ اتیُک ساروی کھۄتہٕ بوٚڑ تقاضہٕ۔ ییٚمۍ عظیٖم ہستی یہِ کعبہ تعمیٖر کوٚر، سورہ بقرہس منٛز اللہ تعالیٰ فرماوان، "وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔" امہِ خانہ کعبہ کہِ محبتہٕ چھِ دُنیہکیو کوٗنو کوٗنو پٮ۪ٹھ لوٗکھ کھِچِتھ یِوان، زن چھُ مقناطیس، اور یہِ چھُ دِنہٕ، "فَاجْعَلْ أَفْئِدَةً مِنَ النَّاسِ تَهْوِي إِلَيْهِمْ۔" یہِ چھُ دعائے ابراہیمی کہِ ییٚمۍ رسول اکرم، ییٚمۍ اللہ تعالیٰ ہس زارٕ پارٕ کوٚر، تمہِ ساتہٕ منٛگُن، اے اللہ، لُکن ہٕنٛدۍ دِل پھِر اتھ گرس کُن، یِم گژھن اتھ کُنتھ مٲیِل گژھٕنۍ، بیٚیہِ "وَارْزُقْهُمْ مِنَ الثَّمَرَاتِ"، بیٚیہِ کر یِمن پھل فروٹ رزقِ حلال عطا۔ تہٕ وٕنکیٚنس چھِ پوٗرٕ کائنات پٮ۪ٹھ مُسلمانن ہٕنٛدۍ دِل اتھ گرس کُن۔ أسۍ چھِ پانٛژن وقتن نٮ۪ماز تہِ أتھۍ گرس کُن ادا کران۔ اسہِ منٛز أکِس انسانس کوٗتاہ چھُ پننِس سماجس منٛز وقار، اہمیت، عظمت بڑان، ییٚمہِ ساتہٕ اسہِ اتھ گرس چھِ گژھان صرف زیارت کرٕنۍ سعادت حٲصِل۔ یہِ چھا ذہنس منٛز بِہِتھ؟ وۄنۍ ییٚمۍ ذاتن، ییٚمۍ عظیٖم شخصیتن یہِ کعبہ آسہِ تعمیٖر کوٚرمُت، سُہ کوٗتاہ عظیٖم آسہِ۔ مگر تٔمۍ سُنٛد حال تہِ اوس یہِ کہِ یۭژ بٔڑ کٲم انجام دِنہٕ پٮ۪ٹھ چھُنہٕ فخر، نہ چھُ غروٗر، نہ چھُ نشہ مےٚ کٔر ییٖژاہ کٲم، بلکہِ "ربنا تقبل منا انک انت السمیع العلیم"۔ یہِ حج ادا کرنہٕ وِزِ تہِ، تمہِ پتہٕ تہِ گژھن تُہنٛدۍ یِمے جذبات آسٕنۍ۔ تُہۍ گٔژھِو رۄبس ونُن، اسہِ کر تہٕ یہِ قبوٗل۔ فخرٕ سۭتۍ چھُنہٕ حٲج صٲب ناو ونُن، لُکن تھٮ۪کُن، محلس، علاقس، رشتہٕ دارن، کاروبٲرین۔ ییٚلہِ ابراہیم علیہ السلام تعمیٖر کران، رۄبس زارٕ پارٕ کران، یہِ کرتم یہِ عمل قبوٗل۔ أسۍ چھِ صرف اکھ زیارت کران تہٕ تمہِ پتہٕ چھِ أسۍ پننٮ۪ن جامن منٛز روزان۔ کۭژاہ چھِ ضروٗرت نیستی تہٕ تواضع تہٕ رۄب سٕنٛدِس دربارس منٛز جُکنٕچ۔ یہِ گٔے اکھ کتھ۔ دوٚیِم کتھ چھِ، ییٚمۍ ابراہیم خلیل الرحمن یہِ گرٕ تعمیٖر کوٚر، سُہ ابراہیم خلیل الرحمن اوس رۄبس زارٕ پارٕ کران، "واجنبنی وبنی ان نعبد الاصنام۔" کعبہ کمہِ خٲطرٕ آو تعمیٖر کرنہٕ؟ تاکہِ یہِ بنہِ سون قبلہٕ۔ اور اتھ برونٛٹھ کنہِ یی اللہ تعالیٰ سُنٛد سجدٕ کرنہٕ، رۄب سٕنٛز یی عبادت کرنہٕ، اتھ یی طواف کرنہٕ۔ مگر یہِ کعبہ تعمیٖر کرن وول ابراہیم علیہ السلام چھُ رۄبس زارٕ پارٕ کران، "واجنبنی وبنی ان نعبد الاصنام۔" رۄبا، اکھ بچٲوزِ میون پان، بیٚیہِ بچٲوزٮ۪کھ میانہِ نسلہٕ، میٲنۍ اولاد، کہِ تِم کیٛاہ گژھن بت پرستی کرٕنۍ، شرک کرٕنۍ۔ ابراہیم علیہ الصلوۃ والسلامس شرکُک خوف، توحیدُک گرٕ تعمیٖر کرن وٲلِس چھُ شرکُک خوف، مگر یہِ خوف چھُ سانیو دِلو منٛز درٛامُت۔ نہ چھِ اَسہِ اولادن یہِ وصیت تہٕ نصیحت، توحیدس پٮ۪ٹھ روٗزِو قٲیِم۔ ابراہیم علیہ السلام نسل در نسل پیغمبر، حضرت یوسف ابن یعقوب ابن اسحاق ابن ابراہیم علیہ السلام۔ مگر حضرت یعقوب، سورہ بقرہس منٛز اللہ تعالیٰ ونان، "ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیہ ما تعبدون من بعدی قالوا نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا و نحن لہ مسلمون۔" یِم سٲرے نسلہٕ پیغمبرن ہٕنٛزٕ، مگر اولادن کرن توحیدٕچ تہٕ اخلاصٕچ وصیت نصیحت، شرکہٕ نِش یِوان اجتناب کرنٕچ تلقین کران۔ الحمدللہ، تُہۍ چھِو اللہ تعالیٰ سٕنٛدِس دربارس منٛز پزِ تۄہہِ شُکر گُزار روزُن کہِ رۄبن چھِ اَسہِ توحیدٕچ نعمت عطا کٔرمٕژ۔ مگر اتھ غروٗرس منٛز چھُنہٕ روزُن کہِ شیطان کیٛاہ ولہِ نہٕ اسہِ، پننِس وسوسس منٛز شرکہٕ کِس کُنہِ قٕسمس منٛز کرِ سُہ مبتلا۔ لہذا چھُ یہِ حج بیت اللہ کرنہٕ برونٛہہ گۄڈٕ توحیٖدس پٮ۪ٹھ اکہِ پھِرِ بیٚیہِ نظرِ ثانی کرٕنۍ اور تجدیٖدِ ایٖمان کرُن۔ اور بہتریٖن صوٗرت چھِ کلمہ طیبہ، لا الہ الا اللہُک ورد چھُ کثرت سان کرُن۔ یہِ کلمہ طیبہ، یہِ چھُ سٲنِس اتھ لبیکس منٛز، یُس أسۍ چھِنہ پران تلبیہ۔ تلبیہ کیٛاہ گوٚو؟ شاباش۔ بیک زبان۔ کیٛاہ ناظم تبلیغ صٲب، وۄنۍ چھا یاد؟ کیٛازِ یِمو پوٚر اَڑیو اوٚڑُے، اَڑیو کوٚر یِتھ کٔنۍ ہورٕ یورٕ۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ اتھ چھِ ونان تلبیہ، یعنی رۄبس چھِ ونان، رۄبا، أسۍ چھِ چٲنِس۔ وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ لِيَشْهَدُوا مَنَافِعَ لَهُمْ۔ تُہۍ کٔرِو ندا لوٗکن منٛز، یِم گژھن یتھ گرس زیارت کرنہِ۔ یہِ چھُ اتھ جواب، رۄبا، أسۍ چھِ حٲضِر۔ تُہۍ چھِو رۄبس ونان، لبیک اللہم لبیک، اے سانہِ رۄبہٕ، أسۍ چھِ چٲنِس دربارس منٛز حٲضِر۔ لبیک لا شریک لک، اے رۄب، أسۍ چھِ حٲضِر، چون چھُنہٕ کٕہٕنۍ تہِ شریٖک، ژٕ چھُکھ منزہ تہٕ پاک شریٖک آسنہٕ نِش۔ گوٚو، یہِ چھُ توحیٖدُک اعلان، یہِ چھُ شرکہٕ نِش بیزٲری ہُنٛد اعلان۔ لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ أسۍ چھِ کٔشیٖرِ پٮ۪ٹھ گژھان، مگر مکہ ہٕکۍ یِم کُفار، تِم تہِ ٲسۍ نیران حجس، تِم تہِ ٲسۍ نیران منیٰ تہٕ عرفات، تِم تہِ ٲسۍ پران تلبیہ، مگر تِم کیٛاہ ٲسۍ پران؟ تِم ٲسۍ پران لبیک اللہم لبیک، لبیک لا شریک لک لبیک، الا شریکا تملکہ وما ملک۔ تِم ٲسۍ وَنان، رۄبا، أسۍ چھِ حٲضِر، چون چھُنہٕ کٕہٕنۍ شریٖک۔ آ، البتہ اکھ چھُے شریٖک، مگر یُس ژےٚ شریٖک چھُے، ژٕے چھُکھ تٔمۍ سُنٛد مٲلِک، سُہ چھُنہٕ چون مٲلِک۔ ییٚلہِ تِمن اوس وَنان، تُہۍ کیٛازِ کران یِمن سجدٕ؟ تِم ٲسۍ وَنان، ما نعبدهم الا لیقربونا الی اللہ زلفیٰ۔ تِم ٲسۍ مکہ کٮ۪ن تِمن پیٖرن، بُزرگن، ؤلین، زِٹھٮ۪ن، یِم حٲجن خدمت چھِ ٲسمٕتۍ کران، وۄنۍ چھِ ٲسمٕتۍ تِم تِمنٕے دربارن پٮ۪ٹھ گٔژھِتھ منٛگہٕ منٛگہٕ کران۔ تِمن ٲسۍ وَنان، ہے، یِہُنٛد سجدٕ نہ چھُنہٕ جٲیز۔ تِم ٲسۍ وَنان، أسۍ کَتہِ چھِ یِمن سجدٕ کران؟ لا نعبدهم الا لیقربونا الی اللہ زلفیٰ۔ أسۍ نہ چھِنہٕ یِہٕنٛز عبادت کران، أسۍ حظ چھِ اَتہِ کَلہٕ جُکان اَمہِ موٗجوٗبن کہِ یِم چھِ رۄبَس ٹٲٹھۍ، یِم کرن اَسہِ تہِ نزدیٖک پَہَم۔ یِم ٲسۍ مکہٕکۍ مُشرِک۔ یہِ کرنہٕ پتہٕ تہِ روٗدۍ تِم مُشرِک، کیٛازِ تِم ٲسۍ علانیہ طور شرک کران۔ اگر آز کانٛہہ لا الہ الا اللہ پرِ، پتہٕ دِیہِ سُہ اُمت کٮ۪ن اولیاہن ہٕنٛدٮ۪ن آستانن تہٕ دربارن پٮ۪ٹھ حٲضری، اور پتہٕ کرِ تتہِ تہِ منٛگہٕ منٛگہٕ، تتہِ تہِ نذر و نیاز، تتہِ تہِ تھاوِ توکل، تتہِ تہِ تھاوِ بیٖم۔ سُہ چھا حضرت ابراہیم علیہ السلام مِشنس پٮ۪ٹھ پکن والٮ۪ن سۭتۍ رلان کِنہٕ سُہ چھُ ہُمن سۭتۍ رلان؟ شاباش۔ تہٕ بہرحال، بہٕ کرٕ گُزٲرِش، یتھ عظیٖم سفرس پٮ۪ٹھ نیرنہٕ برونٛہہ چھُ لٲزمی طور توحیٖد پنُن مضبوٗط کرُن، شرکہٕ نِش قطعی طور بیزٲری ہُنٛد اعلان کرُن۔ ادٕ چھِ ییٖتِس محنتس، ییٖتِس خرچس تہٕ ییٖتٮ۪ن دۄہن تہٕ اتھ نیرنس کانٛہہ قۭمتھ۔ نتہٕ چھِ محنت فضوٗل، نتہٕ چھُ پونٛسہٕ ضایع، نتہٕ چھُ وقت تہِ۔ اسہِ چھِ وٕچھمٕتۍ تتہِ تِم تہِ لوٗکھ، یِم طواف چھِ آسان کران کعبہس، مگر فون چھِ کران اتہِ، ہے، فلٲنۍ جایہِ ہسا گٔژھۍزیو، تتہِ کھٲلۍزیو یِتھ کٔنۍ، تتہِ کٔرۍزیو یِتھ کٔنۍ۔ اسہِ چھُ وٕچھمُت تتہِ بٹہٕ مالنہِ ایریہُک اکھ حٲج، ییٚمۍ ووٚن، دوٚپُن، یہِ بٹہٕ مالنہِ چھُم یِوان نٮ۪مازِ پرنس لطف، تہِ آو نہٕ کعبہس منٛز۔ امہِ کھۄتہٕ بٔڑ جہالت کیٛاہ آسہِ؟ امہِ کھۄتہٕ بٔڑ بے خبری تہٕ دیٖن نِش دوٗری کیٛاہ آسہِ؟ لہذا یہِ چھُ پرٛزناوُن، أسۍ کتھ گرس چھِ گژھان زیارت کرنہِ، یہِ گرٕ کمن تقاضن پٮ۪ٹھ آو بناونہٕ، اور امہِ خٲطرٕ کیٛاہ چھِ بیسک کوالیفکیشن تہٕ بیسک ضروٗرت۔ ساروی کھۄتہٕ گۄڈٕ چھُ توحیٖد، اور یہِ لبیک، یہِ چھُ سورُے توحیٖد۔ حضرت عمر فاروق رضی اللہ عنہ ییٚمہِ ساتن خانہ کعبس طواف شروع کوٚر، اتہِ آو حجر اسود۔ حجر اسودس کیٛاہ کوٚر رسول اکرم صلی اللہ علیہ وسلم؟ تِمو کوٚر تتہِ پٮ۪ٹھ طواف شروع، تٔتھۍ پٮ۪ٹھ کوٚرُکھ اختتام۔ ییٚلہِ توٚتَتھ وٲتۍ، تَتھ کوٚرُکھ بوس۔ ییٚمہِ ساتہٕ حضرت عمر فاروق رضی اللہ عنہ آے، صحیح بخاریَس منٛز، حدیث چٮ۪ن سارنٕے کِتابَن منٛز چھُ یہِ ذِکِر کہِ ییٚمہِ ساتہٕ حضرت عمر فاروقَن لوگ بوسہٕ کَرُن، نظر پیٚیَس تَمہِ ساتہٕ کٮ۪ن حٲجَن پٮ۪ٹھ۔ تِمو منٛز ٲسۍ کینٛہہ نِو کمرس، کینٛہہ نٔوۍ دیٖن اِسلامَس منٛز دٲخِل گٔمٕتۍ، یِم اوٚتامَتھ ٲسۍ کَنہِ سجدٕ کران۔ دوٚپُکھ، ییٚمہِ ساتہٕ حضرت عمر فاروقَس وٕچھان یِم خانہ کعبہ کِس دیوارَس منٛز نصب حجر اسودَس بوسہٕ کران، یِمن ما گژھِ سُہ پنُن عقیدٕ پرون؟ یِمن ما گژھِ کانٛہہ غلط فہمیا؟ امی موٗجوٗبن کوٚرُکھ بآوازِ بلند حجر اسودس یِمن الفاظن منٛز خطاب، یُس صحیح بخاریس منٛز، صحیح مسلمس منٛز موجود چھُ۔ یا حجر، انی اعلم انک حجر لا تضر ولا تنفع، ولولا انی رأیت رسول اللہ صلی اللہ علیہ وسلم یقبلک ما قبلتک۔ ولولا انی رأیت رسول اللہ صلی اللہ علیہ وسلم یقبلک ما قبلتک۔ اے حجر اسود، مےٚ چھِ پتہ، مےٚ چھِ پتہ کہِ ژٕ چھُکھ حجر، یعنی ژٕ چھکھ کٔنۍ، نہ چھُ ژےٚ تام نۄقصان واتناوُن، نہ چھُ ژےٚ تام نفع واتناوُن۔ نہ چھُکھ ژٕ نۄقصانُک مٲلِک، حالانکہ اتھ پٮ۪ٹھ چھُ سون عقیدٕ، سۄ جنتٕچ کٔنۍ چھِنہ؟ حجر اسود چھُ آمُت کتہِ پٮ۪ٹھ واتناونہٕ؟ جنت پٮ۪ٹھ۔ تہٕ یۄس یہِ جنتٕچ کٔنۍ چھےٚ، اتھ تہِ چھُ نفع تہٕ نۄقصان۔ حضرت عمر فاروقن کوٚر عقیدٕ گۄڈٕ واضح، یعنی یِم حج کرنہِ چھِ آمٕتۍ، یِم طواف چھِ کرنہِ آمٕتۍ، گۄڈٕ گژھِ تِہُنٛد اعتقاد پننِس رۄبس متعلق مستحکم آسُن۔ یِم گژھن تٔمۍ سٕنٛدۍ مٲلِک، خالق، رازق اور تمہِ پتہٕ معبوٗدِ برحق زانٕنۍ۔ اور امی موٗجوٗبن کوٚرُکھ ندائے توحید بلند، یا حجر، انی اعلم انک حجر لا تضر ولا تنفع، ولولا انی رأیت رسول اللہ صلی اللہ علیہ وسلم یقبلک ما قبلتک۔ اے حجر اسود، مےٚ چھُ پتہ ژٕ چھُکھ حجر اسود، نفع تہٕ نۄقصان چھُنہٕ ژےٚ تام کینٛہہ، تیٚلہِ کیٛازِ چھُس بہٕ بوسہٕ کران؟ ولولا، اتہِ آو وۄنۍ اتباع رسول۔ اوٚتامَتھ اوس توحید، وۄنۍ کیٛاہ آو؟ اتباع رسول، اتباع سنت۔ ولولا انی رأیت رسول اللہ صلی اللہ علیہ وسلم یقبلک ما قبلتک۔ اگر نہٕ مےٚ پنُن ٹوٹھ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ ہا وٕچھمُت بوسہٕ کران، بہٕ تہِ کرٕ ہا نہٕ۔ گوٚو، بہٕ چھُس کران تِہنٛدِس حُکمس، تِہنٛزِ عملہِ، تِہنٛدِس سنتس پیروی کرنہٕ موٗجوٗب۔ تہٕ یِہوٚے چھِ دوٚیِم کتھ۔ اکہِ طرفہٕ گژھِ حجس منٛز توحید آسُن مضبوٗط، دوٚیِم گژھِ قدمس قدمس پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم حجٕچ رہبری۔ رسول اللہ صلی اللہ علیہ وسلم حجٕچ رہبری۔ توے فرمو تِمو، خذوا عنی، یہِ چھِ 11مہِ تٲریٖخ تِمو فرمومُت۔ کینٛژن رِوایتن منٛز شاید 10مہِ تٲریٖخ تہِ۔ ییٚمہِ ساتہٕ مِناہس منٛز ٲسۍ اوٗنٹنی پٮ۪ٹھ سوار، أتی چھُ صحابہ کرامن کُن رُخِ انور اور أتی فرمووُکھ، خذوا عنی مناسککم لعلی لا القاکم بعد عامکم ھذا۔ اے حجاج، مےٚ نِش رٔٹِو تُہۍ حجٕکۍ نُسُک، حجٕکۍ مناسک، حجٕکۍ سنت، حجٕکۍ طور طریٖقہٕ، حجٕچ صفت، یہِ کٔرِو تُہۍ مےٚ نِش وصوٗل، مےٚ نِش حٲصِل۔ کیٛازِ؟ فلعلی لا القاکم بعد عامکم ھذا۔ شاید ما کرٕ نہٕ بہٕ آیندہ تۄہہِ ملاقات۔ یہِ کتہِ فرمو رسول صلی اللہ علیہ وسلم؟ مِناہس منٛز، 11مہِ ذی الحجہ، حجاج بیت اللہ، 9 ذی الحجہس منٛز، 10مہِ ذی الحجہ درٛاے رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ عالمہٕ۔ اہل علم چھِ لیکھان کہِ یِم چھِ تِم کلمات ییٚمہِ سۭتۍ رسول اکرم صلی اللہ علیہ وسلم پننِس اُمتس کوٚر الوداع، اور یِہوٚے وجہ چھُ اتھ حجس پٮ۪ٹھ ناو حجۃ الوداع۔ اور یہِ چھُ وٲحد حج یُس رسول اکرم صلی اللہ علیہ وسلم پننِس حیات مبارکس منٛز چھُ کوٚرمُت۔ اُمتس پٮ۪ٹھ تہِ چھُ پوٗرٕ زندگی منٛز استطاعت کِس صوٗرتس منٛز اکہِ پھِرِ حج فرض۔ کٔژِ پھِرِ چھُ حج فرض؟ اکہِ پھِرِ چھُ حج فرض۔ البتہ تابعوا بین الحج والعمرہ۔ رسول صلی اللہ علیہ وسلم فرمو، حج تہٕ عمرہ ٲسِو مسلسل کران۔ ییٚمِس استطاعت چھُ، سُہ کرِ نفلہِ تہِ۔ اگرے نہٕ استطاعت، تیٚلہِ چھُ اکھ کٲفی۔ اور اگر کانٛہہ مسلمان چھُ تیُتھ، ییٚمِس نہٕ زادِ راہ چھُ، ییٚمِس نہٕ مکہ واتنٕچ طاقت چھےٚ، ییٚمِس نہٕ سوارِ ہُنٛد بندوبست چھُ، تٔمِس کوٚر نہٕ اللہ تعالیٰ ہن حج فرضٕے۔ سُہ چھُ امہِ بغٲرٕے مکمل مسلمان۔ سُہ چھُ اَمہِ بغٲرٕے مُکمل مُسلمان۔ تِکیٛازِ لا یکلف اللہ نفسا الا وسعہا۔ لہذا حجاج کرام، اَسہِ چھُ حج کِس سفرس پٮ۪ٹھ نیرنہٕ برونٛٹھ توحید تہٕ سنت لٲزمی طور مدِ نظر تھاوُن۔ نمبر 1۔ نمبر 2، یُس گوٚژھ گۄڈٕنیتھٕے آسُن، سُہ چھُ یہِ کہِ اللہ تعالیٰ ہن ییٚمہِ ساتہٕ پیغمبر آخر الزمان صلی اللہ علیہ وسلمس توحیدُک حُکم دیُت، تتہِ تہِ فرموو سورہ محمدس اندر، فاعلم انہ لا الہ الا اللہ۔ تُہۍ زٲنِو حض یا رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ کُن معبوٗدِ برحق۔ گوٚو لا الہ الا اللہس برونٛٹھ تہِ چھُ علم۔ لا الہ الا اللہس برونٛٹھ تہِ چھُ علم۔ اور یۄس گۄڈٕنِچ وحی نٲزِل گٔے رسول اکرم صلی اللہ علیہ وسلم، سُہ اوس اقرأ باسم ربک الذی خلق۔ امہِ تل چھِ یہِ فکرِ تران کہِ یُس یہِ دیٖن چھُ، یہِ چھُ علمُک دیٖن، یہِ چھُ تعلیٖمہِ ہُنٛد دیٖن، یہِ چھُ تربیتُک دیٖن۔ اور یتھ دیٖنس منٛز چھِ پرٛٮ۪تھ عمل، سۄ گژھِ علم حٲصِل کرنہٕ پتہٕ، تربیت رٹنہٕ پتہٕ گژھِ سُہ انجام یُن دِنہٕ۔ ییٚلہِ علمہٕ کِس تہٕ تربیت کِس بُنیادس پٮ۪ٹھ عمل یی کرنہٕ، عمل گژھِ صحیح۔ اور ییٚلہِ علمہٕ بغٲر، تربیت بغٲر عمل یی کرنہٕ، تمیُک انجام روزِ فساد۔ یِتھ کٔنۍ حضرت عمر فاروق، عمر بن عبدالعزیز رحمۃ اللہ علیہ فرمو، من تعبد اللہ بغیر علم کان ما یفسد اکثر مما یصلح۔ حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ فرماوان، ییٚمۍ اللہ تعالیٰ سٕنٛز بندگی کٔر علم ہیٚچھنہٕ بغٲرٕے، علمٕچ رہبری رٹنہٕ بغٲرٕے، ییٚمۍ لٲج بندگی کرٕنۍ، تٔمۍ سٕنٛدِ ذٔریعہٕ گژھِ فساد زیادٕ، اصلاح گژھِ کم۔ اَسہِ چھِ تقریباً 24 حجن منٛز شرکت کٔرمٕژ۔ اللہ تعالیٰ کٔرِن تِم قبوٗل اور تُہُنٛد حج تہِ کٔرِن اللہ تعالیٰ قبوٗل۔ مگر یُس تجربہٕ چھُ اَسہِ پٔتمٮ۪ن حجن منٛز، ییٚمہِ ساتہٕ یہِ حٲج جدہ ایئرپورٹس پٮ۪ٹھ چھُ وسان، یہِ چھُ اَمہِ ساتہٕ دِوان دٔچھُن کھووُر نظر، لُکھ کیٛاہ چھِ کران، بہٕ کرا تی۔ لُکھ کیٛاہ چھِ کران، بہٕ کرا تی۔ حد چھِ یہِ کہِ منہس مدینہ منورہ عیٖز حض حج بیت اللہ پتہٕ ییٚمہِ ساتہٕ حٲج مدینہ یِوان، پتہٕ چھِ مسجد نبویس منٛز تِم 8 دۄہن نماز پران۔ اتہِ چھِ حٲج اکھ اژان 34 نمبر گیٹہٕ کِنتھ اندر۔ یہِ چھُ ہیوٚر کُن دِوان، یہِ چھُ تھوٚد پہمتھ قد، اللہ تعالیٰ ہن رُت تھوٚومُت۔ یہِ چھُ اتہِ چھِ اتھ، تۄہہِ آسیو وٕچھمُت تتہِ سُہ المونیم چھِ تِم سٲری تتہِ، جار چھِ تِم، یا پٮ۪ٹھۍ کِنۍ چھِ تِم منٛز بیٖم، یا یِم تہِ تتہِ تِم زیٖنتٕکۍ ڈیکور پیٖس، تِم چھِ واریاہ خوٗبصوٗرت، باسان چھِ زن چھُ سۄنُے یوت۔ یُس یہِ حٲج صٲب ژاو، خبر انڈونیشیا کتہِ تام اوس، یُتھُے یہِ 34 گیٹ کِنۍ ژاو، یہِ چھُ أمِس دِل، أمِس چھُ دٮ۪ماغ یہِ۔ یہِ چھُ دَپان، بہٕ واتہٕ اَتھ تھَمَس تام، میون اَتھٕ واتیا کِنہٕ؟ أمۍ دِژ وۄٹھ۔ کوٚت دِژٕن وۄٹھ؟ اَتھ تھَمَس کُن دِژ، یُس پٮ۪ٹھۍ کِنۍ چھِ آسان۔ اَتھ کیٛاہ وَنان؟ بیٖم۔ اَتھ بیٖمَس کُن دِژ أمۍ وۄٹھ، دوٚپُن، بہٕ واتہٕ اوٚت۔ اَتٮ۪تھ ییٖتیٛاہ تہِ حٲج ٲسۍ، تِمو کٔرۍ سارے وۄٹہٕ دِنۍ شروٗع۔ اَمے ساتہٕ گیٹ کیٖپر دورے، ہے، تۄہہِ کیٛاہ لوٚگوُ ییٚتہِ کَرُن؟ ییٚتہِ گژھِ بدامنی۔ یہِ چھُس بہٕ اَمہِ موٗجوٗب وَنان کہِ اَتھ سرزمیٖنَس منٛز چھِ اکثر لوٗکھ، 80% حٲج۔ کٔژ پرسنٹ؟ اَتھ چھُ سروے گوٚمُت۔ اَتھ چھِ ام القریٰ یونیورسٹی تحت اکھ سروے پرٛٮ۪تھ ؤری گژھان۔ کُس حٲج آو، تٔمۍ کیٛاہ کوٚر، کِتھ کٔنۍ کوٚرُن، وغیرہ وغیرہ۔ 80% حٲج، یہِ چھُ تَمہِ دۄہُک سروے۔ آز کیٛاہ آسہِ، رۄب زانان بہتر۔ 80% حٲج چھِ تِم، یِم جدہ ایئرپورٹس پٮ۪ٹھ چھِ وسان، تِمن چھَنہٕ مگر پتہٕے آسان اَسہِ کیٛاہ چھُ بُتھِ کرُن۔ تۄہہِ آسہِ کتھ سمجھ؟ کٔژ پرسنٹ؟ گوٚو تیٚلہِ کٔژن پرسنٹن چھِ پتہ؟ 20%۔ مےٚ ؤنۍ تو، تُہۍ چھِوا 20 منٛز کِنہٕ 80 منٛز؟ ہاں؟ أسۍ گژھو انشاءاللہ بنٕنۍ، اتھ 20س گژھو أسۍ 80س تام واتناوٕنۍ۔ یعنی أسۍ گژھو علمہٕ کِس بُنیادس پٮ۪ٹھ۔ یِہوٚے وجہ چھُ کہِ جمعیت اہل حدیث چھِ مرکزی لیولہِ پٮ۪ٹھ، تحصیل لیولہِ پٮ۪ٹھ، ضلعہٕ لیولہِ پٮ۪ٹھ، حلقہٕ جاتن منٛز، مختلف مساجدن منٛز یِم حج تربیتی پروگرام کران، تاکہِ سون حٲج گوٚژھ نہٕ تتٮ۪تھ تِتھ کٔنۍ پریشان گژھُن، یِتھ کٔنۍ یِم 80% چھِ۔ أڑۍ چھِ واتان جدہ ایئرپورٹس پٮ۪ٹھ، تِم لاگان تتٮ۪تھ احرام۔ أڑۍ چھِ لاگان تتٮ۪تھ اکھ أکِس پرٛژھان، مےٚ کیٛاہ وۄنۍ کرُن؟ أڑۍ چھِ واتان مکہ، ہے، مےٚ کیٛاہ وۄنۍ کرُن؟ اَسہِ کیٛاہ چھُ کرُن؟ پتہٕ چھِ آسان تِم لُکن وٕچھان، یِمن چھِ باسان مےٚ بغٲر چھِ ییٚتہِ سٲری زانوٕنۍ۔ ییٚلہِ یِم چھِ کران عمل، یِم تہِ چھِ لاگان، یِم چھِ اتٮ۪تھ لاگان اکھ أکِس پرٛژھُن، مگر یِمن چھَنہٕ آسان پتہ، ییٚمِس یِم پرٛژھان، سُہ چھُ یِہنٛدِ کھۄتہٕ بے خبر۔ تٔمِس ٲسۍ تن ریش تہِ، تٔمِس ٲسۍ تن کانٛہہ تہِ حساب، مگر باسان چھُ حٲجِس، أمِس چھِ خبر، بہٕ پرٛژھٕ أمِس۔ پتہٕ چھُ سُہ ونان، یہِ چھُ لاگان تِتھے کٔنۍ کرُن۔ یہِ چھُنہٕ کرُن کینٛہہ۔ پننہِ گرِ پٮ۪ٹھ چھُ مکمل زانکٲری، یِم بُکلیٹ پٔرِتھ چھُ نیرُن، کِتابہٕ پٔرِتھ چھِ نیرٕنۍ، علماءن ہٕنٛز صحبت، تِہنٛز تربیت رٔٹِتھ چھُ نیرُن، اور تیٚلی گژھِ۔ تُہۍ وٕچھِو، یہِ چھُ عمرِ ہُنٛد خواب آسان۔ اتھ پٮ۪ٹھ چھِ کۭتیاہو آسان وُمرِ پنٕنۍ زادِ راہ جمع کوٚرمُت۔ یہِ چھُ خاص طور سانٮ۪ن خواتیٖنن زندگی منٛز اکھ موقع میلان۔ پتہٕ اگر یہِ تہِ گژھِ بے خبری تہٕ جہالتٕچ نظر، امہِ کھۄتہٕ بوٚڑ المیہ کیٛاہ آسہِ؟ لہذا چھِ کرٕ بہٕ تلقیٖن کہِ یِم بُکلیٹ پٔرۍزیو، یِم کِتاب پٔرۍزیو، مکتب مسلمس پٮ۪ٹھ آسن، گرس منٛز آسنو تۄہہِ۔ وٕنکیٚنس چھِ لُکھ کران سوشل میڈیا استعمال، وٕنکیٚنس چھُ گوٗگلس پٮ۪ٹھ سورُے یِم حج گایڈ یا کِتابہٕ، مگر سُہ تہِ چھُنہٕ رٹُن۔ مارکیٹس منٛز پرٛٮ۪تھ کانٛہہ چیٖز چھُنہٕ صحیح آسان کینٛہہ۔ یِتھ کٔنۍ تُہۍ ییٚلہِ مکہس منٛز تُہۍ حج کٔرِتھ پتہٕ شاپنگ کٔرِو، ییٚلہِ مدیٖنس منٛز تُہۍ شاپنگ کٔرِو، تُہۍ چھِو 10ن پرٛژھان، یہِ چھا چیٖز پیور کِنہٕ یہِ چھا آرجِنل کِنہٕ نہٕ؟ ییٚلہِ تَمہِ مُتعلِق تۄہہِ فِکر چھِ کہِ اَسہِ گوٚژھ نہٕ اَتٮ۪تھ دھوکہٕ لَگُن، تیٚلہِ چھِ حج چٮ۪ن کامٮ۪ن مُتعلِق تہِ رہبر تہِ صحیح رَٹُن، گایڈ تہِ چھُ صحیح رَٹُن، اہلِ علمن کُن چھُ رجوع کَرُن اور علمی بُنیادس پٮ۪ٹھ چھُ یہِ فریضہٕ انجام دیُن۔ اور الحمدللہ، تُہُنٛد آز یہِ اہم قۭمتی دۄہ ترٛاوُن، یوٚتَتھ یُن تربیت رٹنہٕ خٲطرٕ، یہِ چھِ علامت کہِ الحمدللہ تۄہہِ چھُ شوق سٲنۍ عبادت گٔژھ علمہٕ کِس بُنیادس پٮ۪ٹھ، علمہٕ کٮ۪ن تقاضن پٮ۪ٹھ گژھٕنۍ۔ لہذا یِمو أسۍ یِمو نہٕ تُہُنٛد زیادٕ ٹایم ییٚتٮ۪تھ کینٛہہ، تہٕ تۄہہِ آسن بیٚیہِ تہِ مصروٗفیات، تہٕ أسۍ یِمو حظ حج تہٕ عمرٕ کِس اَتھ مُبارک سفرس کُن۔ اللہ تعالیٰ بنٲوِن تُہُنٛد یہِ سفر تۄہہِ خٲطرٕ مُبارک، یہِ بنٲوِن یَتھ قوم و ملتس خٲطرٕ مُبارک۔ سٲنۍ قوم، سٲنۍ ملت چھِ مُختٔلِف وٲرِداتن، مُختٔلِف حالاتن، مُختٔلِف مصٲیبن، مُختٔلِف غمن ہٕنٛز شِکار۔ ییٚتہِ پٮ۪ٹھ توٚت تام، تَتہِ پٮ۪ٹھ واپس یوٚتام، پرٛٮ۪تھ ساتہٕ گژھِ پانس خٲطرٕ، پننِس عیالس خٲطرٕ، پننٮ۪ن اعزا اقاربن خٲطرٕ، پننٮ۪ن رشتہٕ دارن خٲطرٕ اور سٲرسٕے قومس تہٕ ملتس خٲطرٕ گژھِ دعا۔ اور ییٚمہِ ساتہٕ اکھ مُسلمان یہِ دعا چھُ منٛگان، اللہم اغفر لجمیع المؤمنین۔ تۄہہِ چھا پتہ مومِن کۭتیاہ چھِ؟ مومِن کۭتیاہ چھِ؟ رسول اللہ صٲبنہِ زبان پٮ۪ٹھ آز تام تہِ قیامتس تام۔ ییٚمہِ ساتہٕ یہِ مُسلمان چھُ یہِ دعا کران، اے اللہ، سارنٕے مومنن کر مغفرت، اللہ تعالیٰ چھُ أمِس پرٛٮ۪تھ مومن سٕنٛدِ طرفہٕ نیکی لیکھان۔ اور تِم کۭتیاہ آسن، گوٚو ژےٚ کٔرٕتھ مۄختصر محنت، مگر کوٗتاہ کوٚرُتھ ژےٚ اجر حٲصِل؟ لہذا کٔرۍزیو دعا، اللہ تعالیٰ کٔرِنو تُہُنٛد حج تہِ قبوٗل اور یِم اُمت کٮ۪ن مسٲیلن، اَتھ پٮ۪ٹھ تہِ کٔرۍزیو رۄبِ کایناتس زارٕ پار۔ بہٕ کرٕ گُزٲرِش کہِ اللہ تعالیٰ چھُ فرمان، الحج اشہر معلومات، فمن فرض فیہن الحج فلا رفث ولا فسوق ولا جدال فی الحج وما تفعلوا من خیر یعلمہ اللہ وتزودوا فإن خیر الزاد التقوی واتقون یا اولی الالباب۔ یہِ آیت مبارکہ چھِ اشہر الحجن متعلق۔ یہِ چھِ شوال، ذی القعدہ تہٕ ذی الحجہ کٮ۪ن 10 دۄہن متعلق۔ ترٛٮ۪ن رٮ۪تن یا ترٛٮ۪ن رٮ۪تن ہٕنٛدِس اکثر حصس اتھ چھُ آمُت ناو تھاونہٕ اشہر الحج۔ یِم چھِ رٮ۪تہٕ، یہِ حظ یِم حجٕکۍ رٮ۪تھ۔ أسۍ چھِ وٕنکیٚس حج کٮ۪ن رٮ۪تن منٛز۔ أسۍ چھِ وٕنکیٚنس حج کٮ۪ن رٮ۪تن منٛز۔ یُس انسان پانس پٮ۪ٹھ لٲزم حج دی قرار، عموٗمی طور چھُنہٕ سارنٕے مُسلمانن فسق و فجور تہٕ لڑایہِ جھگڑٕ کیو فتنہٕ فسادو نِش دوٗر روزُن، مگر أمِس حٲجِس چھُ بالخصوٗص لڑایہِ جھگڑٕ فتنہٕ فسادو نِش۔ مگر کٲشُر چھُ ہٮ۪کان کمٕے پہن دوٗر روٗزِتھ۔ یہِ چھُ بتس پٮ۪ٹھ تہِ لاگان لڑٲے، یہِ چھُ بیت الخلاہس پٮ۪ٹھ تہِ لاگان، باتھ روٗمس پٮ۪ٹھ تہِ لاگان لڑٲے۔ اگرے خۄدا نخواستہٕ أمِس کمرس منٛز ٹی وی اوس نہٕ، یہِ چھُ لاگان تتہِ تہِ لڑٲے۔ بہٕ چھُس تُہنٛز ونان، بہٕ چھُس تُہنٛز کتھ کران۔ مگر اکثر چھُ ییٚمہِ قومُک یہِ مزاج۔ اوترٕ ییٚمہِ ساتہٕ ماہِ رمضانس منٛز سٲنۍ کٲشِرۍ ٲسۍ عمرہس پٮ۪ٹھ، یِمو لٲج ہوٹلس منٛز بتہٕ کھٮ۪نہٕ وِزِ لٲج یِمو ریسٹورنٹس پٮ۪ٹھ لڑٲے۔ اور کُس تامتھ اوس تتھ یہِ حظ یہِ ویڈیو شوٗٹنگ کران، تہٕ سۄ گٔے کیٛاہ وائرل۔ نتیٖجہٕ درٛاو سُہ یُس یہِ ٹوٗر آپریٹر اوس، سُے آو بین کرنہٕ۔ پزِ اَسہِ یہِ کرُن؟ مدیٖنس منٛز کوٚر اَکہِ دۄہن کٲشِر حٲجِس سٹرائیک۔ ییٚمہِ ساتہٕ اَسہِ تِمن پرُژھ، تُہۍ کیٛازِ یہِ کران؟ دوٚپُکھ، ترٛٮ۪ن پورن حظ چھُ کمرس منٛز ٹی وی، تہٕ ژوٗرمِس، پٲنٛژمِس، شیٚیِمِس پورس چھُ یی نہٕ اَسہِ ٹی وی۔ یہِ کٲشِر حٲج چھا تور ٹی وی وٕچھِنۍ گژھان؟ أمِس گژھِ ہا فرصت آسٕنۍ اَمِچ؟ بہٕ چھُسو تۄہہِ صرف باخبر تھاوان کٔرِتھ کہِ یُس یہِ حجُک سفر چھُ، یہِ چھُ انتہٲیی صبرُک تقاضہٕ کران۔ مطاف چھُ محدوٗد، حٲج چھِ 30-35 لچھ۔ ییٚمہِ ساتہٕ یِم طوافس منٛز یِن، کٲنٛسہِ ہُنٛد کھۄر تہِ پیٚیہِ چٲنِس کھۄرس پٮ۪ٹھ، کٲنٛسہِ ہُنٛد دَگ تہِ ہیٚکہِ ژےٚ لٔگِتھ۔ اَمہِ ساتہٕ چھُ أمِس دُعا کرُن سلامتی ہُنٛد، کِنہٕ أمِس چھِ لیٚکھ کَڑٕنۍ؟ کیٛاہ چھُس کران؟ یہِ چھُ سفر، صبرُک سفر۔ اَتھ چھُ گرِ پٮ۪ٹھَے صبر ہیٚچھُن، وقتُک تہِ صبر، گاڑِ کھسنہٕ وِزِ تہِ صبر، گاڑِ منٛز وسنہٕ وِزِ تہِ صبر، وضوٗچ وٲرۍ رٹنہٕ خٲطرٕ تہِ صبر، حرم گژھنہٕ خٲطرٕ اگر دوٗر ٲسِو گٲڑۍ رٹنہٕ خٲطرٕ تہِ، تتٮ۪تھ تہِ چھُ صبر۔ اکھ أکِس چھےٚ نالس ژھٕنٕنۍ تھپھ، اکھ أکِس چھےٚ احرامس ژھٕنٕنۍ تھپھ۔ کمزور چھِنہٕ کُچلٕنۍ کینٛہہ، بلکہِ چھُ تِہُنٛد خیال تھاوُن۔ لہذا کرٕ بہٕ گُزٲرِش، ییٚمہِ ساتہٕ تُہۍ نیٖرِو، یِمن رٮ۪تنٕے منٛز نہ چھِ تۄہہِ لڑٲے کرٕنۍ، نہ چھِ لیٚکھ کڑٕنۍ، نہ چھِ مُنکر کانٛہہ کلام کرُن، نہ چھِ فحش کانٛہہ کلام کرُن۔ یِمَن نِش چھُ ییٚتہِ تہِ روزُن محفوٗظ، یِمَن چھُ وَتہِ تہِ روزُن محفوٗظ، یِمَن چھُ تَتہِ تہِ روزُن محفوٗظ۔ یِہوٚے وجہ چھُ کہِ جٲیِز شہوت چھِ نکاح۔ تۄہہِ چھَنہٕ احرام کِس حالتس منٛز نکاحٕچ تہِ کتھ کرٕنۍ۔ نتہٕ گژھِو جہازس منٛز ملاقات، پتہٕ لٲگِو أتھۍ منٛز، ژےٚ کٔژ نیٚچوۍ، ژےٚ کٔژ کورِ۔ یا وٲتِو ہوٚتَتھ تہٕ أتی آسان، مےٚ باسان، أسۍ کرو پننٮ۪ن بچن پانہٕ ؤنۍ۔ یہِ چھُ محظورات الاحرامو منٛز۔ احرام چھُنہٕ امِچ اجازتٕے دِوان کہِ اتہِ کیٛاہ یی نکاحٕچ کتھ کرنہٕ، اتہِ کیٛاہ یی نکاح کٲنٛسہِ سۭتۍ گنٛڈنہٕ۔ تہٕ عام شہوت، فحش تہٕ منکر کلامٕچ چھنہٕ کتھٕے۔ فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج۔ نہ چھِ بیہودگی، نہ چھِ بدگویی، نہ چھِ فحش، تہٕ نہ چھِ لڑٲے، تہٕ نہ چھِ جھگڑے کرُن۔ بلا شبہ مت ییٖتن گٲڑۍ اَتھِ، بلا شبہ مت مِلتن کُنہِ کالس بتہٕ، بلا شبہ روٗزتن کُنہِ جایہِ ییٖتن مسجد حرامس یا مسجد نبویس نیٚبرٕ کَنے نٮ۪مازِ ہُنٛد موقعہٕ۔ اتھ پٮ۪ٹھ چھنہٕ لڑٲے کرٕنۍ۔ کُنہِ ساتہٕ چھُ خاندار تہٕ خاندارِنۍ یِم پانہٕ ؤنۍ یِمن چھِ وتھ راوان۔ اور تۄہہِ چھو پتہ عام طور أسۍ چھِ ییٚتہِ قلت صبرٕکۍ واریاہ زیادٕ شکار گژھان۔ یِم بٲژ زٕ چھِ پتہٕ أتھۍ پٮ۪ٹھ اُلجان۔ اور یہِ اُلجُن چھُ تیوٗتاہ شدیٖد آسان کہِ بعضے چھِ یِم اکھ أکِس خلاف زبان تہِ استعمال کران۔ اَسہِ چھُ وٕچھمُت اَکہِ ؤریہِ اکھ حٲج اکھ، ییٚلہِ تٔمِس خاندارِنۍ رٲو، دِگر نٮ۪مازِ پٮ۪ٹھ لٔب نہٕ تٔمۍ سۄ۔ حالانکہ تَتہِ چھِ دروازٕ سٲری ہِوی۔ ییٚتہِ تُہۍ بوٗٹھ تھٲیِو، تِم جایہِ تہِ سارے ہِوی۔ ییٚتہِ چھِ پرمٕتۍ لیکھمٕتۍ، مےٚ وٕچھو تَتہِ چیٖف انجینئر روٗمُت۔ عام اِنسان سٕنٛز چھَنہٕ واضح کَتھٕے۔ سُہ تہِ پیوٚو اَسہِ واتناوُن پنٛنِس خۭمَس منٛز۔ سُہ اوس نہٕ کٲنٛسہِ سۭتۍ ہٮ۪کان کَتھٕے کٔرِتھ۔ مگر یِمَن لمحاتَن منٛز چھُ صبر کَرُن۔ کُنہِ ساتہٕ گژھِ گَرٕ واجیٚنۍ ژیر، کُنہِ ساتہٕ گژھِ مردَسٕے تاخیٖر۔ اَتھ پٮ۪ٹھ چھَنہٕ اَکھ أکِس بلیم کَرٕنۍ اَتہِ کِہیٖنۍ۔ اَتھ چھَنہٕ اَکھ أکِس کوسنٕچ ضروٗرت کِہیٖنۍ۔ اَسہِ وٕچھ، ییٚمہِ ساتہٕ اَسہِ کٲشِر حٲج باے وٕچھ، اَسہِ ووٚن أمِس، "ژٕ کیٛاہ کران ییٚتٮ۪تھ؟" دوٚپُن، "بہٕ حظ چھَس رٲومٕژ دِگرٕ پٮ۪ٹھ۔" یہِ اوس کھۄفتَن پَتہٕ ٹایم۔ اَسہِ ووٚن أمِس، "ژٕ کَتہِ چھَکھ بَسان؟" وغٲرٕ روٚٹ اَسہِ تٔمۍ سُنٛد ایڈرَس۔ تہٕ أمۍ ووٚن، "بہٕ حظ چھَس لیڈیٖز گیٹ کِنۍ ژامٕژ فلٲنۍ جایہِ۔" پَتہٕ وَنیٛام خاندارَن، "ژٕ روٗزِ یَتھ تھَمَس برٛونٛٹھ کَنَس، یَتھ پِلرَس نِش۔" تہٕ بہٕ حظ چھَس تَمہِ ساتہٕ پٮ۪ٹھ پِلرَس نِش بِہِتھ۔ مگر سُہ نہ حظ لوٚگ نہٕ مےٚ اَتھِ کِہیٖنۍ۔ اَسہِ روٚٹ أمۍ سٕنٛدِس خاندار سُنٛد حُلیہِ۔ اور اَمہِ پَتہٕ ووٚن اَسہِ أمِس، "ژٕ بیٚہہ ییٚتھی، أسۍ اَنو چون خاندار۔" کیٛازِ اَسہِ چھُ تَتیُک تجرُبہٕ۔ اَسہِ آو آیڈیا أمۍ سُنٛد خاندار کَتہِ آسہِ۔ یُتھُے اَسہِ تٔمۍ سُنٛد سُہ روٚٹ، أسۍ وٲتۍ توٚتَتھ، اَسہِ پرٛزنوو یَکدَم، تٔمِس اوس چھاتہٕ تہِ اَتھَس منٛز، ہُمۍ اوس اوٚنمُت سفید کُرتہٕ یَزار۔ اَسہِ پرُژھ تٔمِس کیٛاہ دٔلیٖل چھِ، أمۍ نی یَکدَم خاندارنہِ خٲطرٕ لیٚکھ کٔڑِتھ۔ دوٚپُن، تٔمِس حظ اوسُم دِگرَس اوٚنمُت ییٚتٮ۪تھ بِہُن، تہٕ مگر مےٚ چھَنہٕ اَتھے یِوان۔ تہٕ اَسہِ توٚر فِکرِ، ییٚلہِ اَسہِ تِہٕنٛز کَتھٕ وَتھٕ بوز، یہِ چھُ سُے۔ اَسہِ دوٚپُس، أسۍ واتناوو ژٕ پنٛنہِ خاندارنہِ نِش۔ دوٚپُن، آز ترٛاوَن نہٕ کینٛہہ، آز کَرَس کھَش۔ اَسہِ دوٚپُس، گژھ تیٚلہِ ژٕ کُنُے۔ ییٚلہِ ژےٚ تٔمِس کھَش چھُے کَرُن، أسۍ واتناوہوتھٕے نہٕ ژٕ تور۔ دوٚپُن، نہ حظ، نہ حظ، بہٕ نہ حظ کَرَس نہٕ کھَش، مگر وۄنۍ واتنٲوۍتو۔ تہٕ یُتھُے وۄنۍ اَسہِ نٮ۪صفَس پَکنوو تہٕ کھوٚت أمِس بیٚیہِ ٹٮ۪مپَر۔ لوٚگُن وۄنۍ، آز ترٛاوَن نہٕ بہٕ کینٛہہ۔ تٔمۍ کوٚرُس بہٕ پوٗرٕ حجَس منٛز پریشان۔ اَسہِ راوروو یہِ بیٚیہِ، اَسہِ دوٚپُس، نہ، تیٚلہِ نِموتھ نہٕ أسۍ کِہیٖنۍ۔ أسۍ أمِس تلقیٖن کران صبرٕچ وغٲرٕ وغٲرٕ۔ بہرحال، اَتہِ پٮ۪ٹھ تٔمِس تام واتناونہٕ وِزِ کھوٚت تٔمِس ژورِ پانٛژِ پھِرِ عروٗجس پٮ۪ٹھ، تٔمِس ژورِ پانٛژِ پھِرِ۔ اور یُتھُے تٔمۍ تیٖتیٛاہ وعدٕ کٔرِتھ، ییٚلہِ توٚتَتھ ووت، تٔمۍ لٲجاو چھاتہٕ تُلُن، تہٕ چوکہٕ لگاوُن بٕتھِ۔ تہٕ مگر اَسہِ روٚٹ تٔمِس چھاتَے پتہٕ، پتہٕ کرنوو اَسہِ تِمن صلح پانہٕ ؤنۍ۔ یہِ چھُ خاندار سٕنٛدِ طرفہٕ۔ بیٚکہِ طرفہٕ ٲس خاندارِنۍ پیاران، أمِس ٲس خاندار، سُہ اوس نہٕ واتان یِوان کِہیٖنۍ۔ أمۍ ووٚن، دوٚپُن، أمۍ خاندارن حظ کٔرٕس بہٕ یَتھ سفرس منٛز کمپلیٖٹ تنگ۔ یُتھُے بہٕ گرٕ واتہٕ، بہٕ مۄکلاو پنُن پان أمِس نِش۔ بہٕ وَنہٕ اَکھ کَتھ، چوٗنٛکہِ حج چھُ زِندگی منٛز اَکہِ پھِرِ، اَتھ چھُ آسان مِنا، عرفات گژھُن۔ کُنہِ ساتہٕ چھِ گٲڑۍ میلان، کُنہِ ساتہٕ چھَنہٕ گژھان۔ مشقت طلب سفر چھُ۔ اَسہِ چھُ اَتھ مشقتس خٲطرٕ تیار روزُن ذہنی طور۔ کُنہِ ساتہٕ میلہِ گٲڑۍ، کُنہِ ساتہٕ میلہِ نہٕ۔ اور انشاءاللہ تۄہہِ آسہِ، اگر تُہۍ اطمینان سۭتۍ پننٮ۪ن گایڈن سۭتۍ، پننٮ۪ن معلمن سۭتۍ پٔکِو، تۄہہِ یی نہٕ کٕہٕنۍ تہِ یہِ حظ تکلیٖف۔ مگر بہٕ چھُس ونان، چوٗنٛکہِ رش چھُ تیوٗتاہ، افراد چھِ تیٖتیٛاہ، پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن کارڈ، پنُن ایڈرس، پنٕنۍ چیٖز، خاندارس الگ، خاندارنہِ الگ، کٲنٛسہِ چھُ بچہِ، تٔمِس الگ تھاونٕچ ضروٗرت۔ اور تَمہِ پتہٕ یُتھُے باسہِ، أسۍ ہا رٲوۍ، أسۍ ہا ڈٔلۍ، یہِ چھُ آسان کنسٔرن، تَتہِ چھِ آسان پُلیٖس وردی لٲگِتھ تِم سکاٹس نوجوان۔ یہِ چھُ آسان تِمن پرٛژھُن تہٕ تِم چھِ فوراً مُتعلقہ جایہِ تام واتناوان۔ مگر یُس بہٕ تۄہہِ تلقیٖن چھُس یژھان کرٕنۍ، سۄ چھِ یہِ کہِ اَتھ سٲرسٕے عملہِ درمیان چھُ صبر تہٕ یہِ حظ یہِ اطمینان تھاوُن مدِ نظر۔ تُہۍ نیٖرِو انشاءاللہ پننہِ گرِ پٮ۪ٹھ، کٲنٛسہِ آسہِ سٔتمہِ فلایٹ، کٲنٛسہِ آسہِ ٲٹھمہِ فلایٹ، کٲنٛسہِ آسہِ 20مہِ فلایٹ، کٲنٛسہِ آسہِ کینٛہہ، اَمیُک مطلب تۄہہِ نِن گۄڈٕ مدیٖنہ شریٖف۔ تہٕ مگر اگر وۄنۍ مکہ تہِ گٔے، ساروی کھۄتہٕ گۄڈٕ چھِ، چوٗنٛکہِ یُس آیت مےٚ پٔر، اَتھ منٛز چھُ "وتزودوا فإن خیر الزاد التقوی"۔ یہِ چھُ سفرِ حج۔ اَتھ خٲطرٕ چھُ زادِ راہ خٲرُک تہٕ تقوہُک تہٕ پرہیزگٲری ہُنٛد تہٕ حلال منتخب کرُن۔ سُہ زادِ راہ یَتھ منٛز تۄہہِ پانَس شک آسہِ، سُہ چھُ اَمہِ منٛز الگ کڑُن۔ گۄڈٕ چھُ توبہٕ کرُن اور توبَس سۭتۍ چھُ پنُن مال پاک کرُن۔ اگر کانٛہہ مشکوک، سُہ چھُ الگ کڑُن۔ سُہ چھُنہٕ خرچاوُن کتھ پٮ۪ٹھ؟ سُہ چھُنہٕ حج کِس سفرس پٮ۪ٹھ خرچ کرُن کینٛہہ۔ کیازِ؟ "ان اللہ طیب لا یقبل الا طیبا"۔ اللہ تعالیٰ چھُ پاک، سُہ چھُ پاکٕے قبوٗل کران۔ اَسہِ وٕچھ مِناہَس منٛز 11مہِ تٲریٖخ دُبے پٮ۪ٹھ آمُت اکھ حٲج اکھ، یا ینگ اوس، یِہوٚے آو ودان ودان اَسہِ ٹٮ۪نٛٹَس منٛز۔ دوٚپُن، مےٚ حظ باسیو، مےٚ گوٚو حج رد، مےٚ گوٚو نہٕ حج قبوٗل کِہیٖنۍ۔ اَسہِ دوٚپُس، کیٛازِ؟ دوٚپُن، مےٚ حظ یُس خرچہٕ چھُ، اَتھ منٛز حظ چھُ کینٛہہ مال مشکوٗک۔ تہٕ مےٚ ؤنِو حظ، مےٚ حظ گوٚو، یہِ چھُ وَدان، یہِ چھُ وَدان، زارو قطار چھُ وَدان۔ تہٕ اَمہِ پَتہٕ نیوٗ اَسہِ بٔڑِس مُفتیَس نِش تہٕ کٔر أمۍ پَنٕنۍ یہِ حظ یہِ تفصیٖل ذِکِر۔ أمۍ ووٚن، بہٕ چھُس دُبے أکِس کمپٔنی منٛز کٲم کران، أسۍ چھِ 8 گھنٹَن ڈیوٹی دِوان، مگر اَسہِ ہسا چھِ لیکھان تِم 9 گھنٹہٕ، 1 گھنٹہٕ، تَتھ کیٛاہ چھِ اوٚوَر ٹایم، ایٚکسٹرا، اوٚوَر ٹایم۔ دوٚپُن، سُہ 1 گھنٹہٕ نہ سا چھِنہٕ أسۍ ڈیوٹی دِوان کِہیٖنۍ تہِ، چوٗنٛکہِ ڈایریکٹر چھُ اَسہِ تیُتھُے، سُہ چھُ کرسچن، تہٕ سُہ چھُ پَنُن گٲنٛٹہٕ کَڑنہٕ خٲطرٕ اَسہِ سارنٕے 1 گٲنٛٹہٕ علاوٕ لیکھان، تہٕ أسۍ حظ چھِ سُہ تہِ تنخواہ رَٹان، تہٕ یَتھ سٲنِس سفرِ حجس منٛز تہِ آسہِ سُہ پونٛسہٕ شٲمِل۔ تہٕ ییٚتہِ حظ گوٚو اَسہِ احساس کہِ یور اوس پاک مال ہٮ۪تھ یُن۔ تہٕ وۄنۍ کیٛاہ کَرو؟ مےٚ ووٚن حظ گوٚو حج، أمِس چھِ حٲج صٲب، أمِس چھِ مُفتی وَنان مُختٔلِف یہِ حظ یِم سبیٖلہٕ، ژٕ کِتھ کٔنۍ کَرَکھ توبہٕ، ژٕ کِتھ کٔنۍ کَڑَکھ مال نٮ۪بر، وغٲرٕ وغٲرٕ، مگر أمِس چھُنہٕ یِوان کِہیٖنۍ۔ یہِ چھُ دِگرَس تہِ یِوان وَدان وَدان، شامَس تہِ یِوان وَدان وَدان، کھۄفتَنَس تہِ یِوان وَدان وَدان۔ کُنہِ ساتہٕ آو أمِس وَنان، ژٕ کَڑ سُہ مال تیٖژاہ نٮ۪بر، سُہ کر کمپٔنی ژٕ واپس۔ مُختٔلِف صوٗرتہٕ وَنٮ۪کھ أمِس، تہٕ أمِس آے نہٕ تِمو منٛز کٲنٛسہِ سۭتۍ، مطلب، سُہ مُمکِنٕے باسیو نہٕ أمِس۔ کھۄفتَنَس ووٚن أمِس مُفتی صٲبَن، 300 گٲنٛٹہٕ ہٮ۪ککھا ژٕ کمپٔنی منٛز کٲم کٔرِتھ اور ژٕ رَٹَکھ نہٕ تَتھ اُجرت؟ دوٚپُن، یہِ چھُ مُمکِن، یہِ چھُ مُمکِن۔ دوٚپُن، یہِ ہٮ۪کہٕ بہٕ کٔرِتھ کہِ 300 گٲنٛٹَن ہٮ۪کہٕ بہٕ تَتہِ کٲم کٔرِتھ، تَتھ رَٹہٕ نہٕ بہٕ مٔزوٗرۍ کِہیٖنۍ تہِ۔ أمِس آو وَننہٕ، نیر گژھ کر ژٕ أتھۍ پٮ۪ٹھ عمل اور پُشراو ژٕ رۄبَس۔ ییٚمہِ ساتہٕ أمۍ یہِ فتوٕ بوٗز، أمِس گوٚو رَژھ کھنٛڈ فرحت ہِش حٲصِل۔ نَتہٕ اوس سُہ ظہرٕ پٮ۪ٹھ کھۄفتَنَس تام وَدان۔ اور تَتہِ چھِ عجیٖب عجیٖب بنٛدٕ یِوان۔ اَکہِ دۄہَن آو اَکھ، دوٚپُن، بہٕ ہسا چھُس آذربائیجانُک، بہٕ ہسا اوسُس جنٛگلہٕ پٮ۪ٹھ نِوان یِمن پہلٮ۪ن یہِ حظ تیٖر ژوٗرِ۔ تہٕ 17 ؤرِین، 17 ؤرِین چھِ مےٚ تِمے تیٖر کٔڑمٕتۍ، آز چھُس آمُت حجس مےٚ ؤنۍ تو، مےٚ کیٛاہ چھُ کرُن؟ بہرحال، أسۍ گژھو نہٕ توکُن تِمن کُن زیادٕ۔ بہٕ وَنہٕ یہِ کہِ اَسہِ چھِ یَتھ پاک سفرس خٲطرٕ پاک مالٕچ سلیکشن کرٕنۍ، ہُمو منٛز چھُ نیرُن نٮ۪بر۔ یِتھَے کٔنۍ اگر اَسہِ حقوق الناس آسن، لُکن ہٕنٛدۍ حقوق آسن اَسہِ پٮ۪ٹھ، بہتر چھُ ییٚلہِ مُقدس سفرس پٮ۪ٹھ ییٚتہِ أسۍ یہِ اُمید تھاوو کہِ أسۍ گژھو گۄنہو نِش پاک تہٕ صاف، ییٚلہِ اَسہِ چھِ لُکن ہٕنٛدۍ حقوق واپس کرٕنۍ۔ ترٛیٚیِم چھُ نۄقطہٕ یہِ کہِ ییٚمہِ ساتہٕ أسۍ نیرو، أسۍ نیرو ذرا کٲژ سفرٕچ یہِ حظ یہِ ادا کٔرِتھ، اور اَمہِ پتہٕ نیرو أسۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ اَتھ عظیٖم سفرس۔ اور اَتھ معاملس منٛز یِم غلط طور طریٖقہٕ، رسمہٕ، زیارتہٕ، دعا، مجلسہٕ، آستانن یُن گژھُن، یِم ساری چیٖز، یِمو نِش چھُ اجتناب کرُن۔ کیٛازِ مےٚ ووٚن گۄڈٕنیتھٕے توحیٖد، اتباع سنت، تیٚلہِ چھِ یِم سٲری چیٖز اَمہِ منٛز نٮ۪بر نیران۔ اگر تۄہہِ مدینہ منورہ کِنۍ نِن، یہِ چھُ تۄہہِ گۄڈَے شیڈول معلوٗم کرُن۔ وۄنۍ یِژھ تام کیٛاہ چھو تۄہہِ اطلاع؟ بہرحال، اَڑٮ۪ن چھِ نِوان مدینہ، اَڑٮ۪ن چھِ نِوان مکہ۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ معلوٗم کرُن۔ اگر تُہۍ مدینہ گٔژھِو، تیٚلہِ چھِ یِم مدینہ گژھن، تِمن چھِنہٕ ییٚتہِ پٮ۪ٹھ مدینس تام احرامٕچ کٕہٕنۍ ضروٗرت۔ تِم گژھن پننِس لباسس منٛز۔ نہ چھِ تِمن کُنہِ جایہِ کانٛہہ نیتٕے کرٕنۍ عمرٕچ یا حجٕچ۔ کیازِ تِم ییٚلہِ مدینس منٛز پنٕنۍ 8 دۄہ مُکمل کرن، ییٚلہِ تتہِ پٮ۪ٹھ تِم نیرن پتہٕ وارٕ کارٕ مکہ، تمہِ ساتہٕ گنڈن تِم احرام۔ آیا کتھ سمجھ؟ البتہ یِم سیوٚد جدہ گژھن اور مکہ مکرمہ، تِمن چھُ میٖقات یِوان قرن المنازل، یعنی فلائٹ چھِ گژھان دِلہِ پٮ۪ٹھ، یہِ چھِ ریاض، طائفہٕ کِنۍ جدہ آسان۔ اور یِم برصغیر پٮ۪ٹھ یِم حجاج چھِ گژھان، یِمن چھُ قرن المنازلٕے یہِ حظ یہِ پٮ۪وان۔ یہِ چھُ مکہ برونٛٹھ جہازس منٛز صرف اوٚڑ گٲنٛٹہٕ، مگر چوٗنٛکہِ جہازس منٛز ہیٚکِو نہٕ تُہۍ یِم سٲری یہِ حظ یہِ تکالیٖف کٔرِتھ، تُہۍ کٔرِو غسل سٲری اور تُہۍ ہیٚکِو تَتہِ احرام، واریاہ گژھِ مُشکِل۔ یِمن سہل آسہِ، تِم ہٮ۪کن تَتہِ تہِ کٔرِتھ جہازس منٛز تہِ، مگر عموٗمی طور چھِ تۄہہِ، اگر سرینگر پٮ۪ٹھ چھِ ڈایریکٹ فلائٹ، تۄہہِ چھُ ییٚتی غسل کرُن اور تۄہہِ چھُ احرام لاگُن۔ البتہ نیت چھَنہٕ کرٕنۍ، احرامٕچ نیت چھَنہٕ کرٕنۍ کینٛہہ۔ احرام یا عمرہ یا حجٕچ نیت چھَنہٕ کرٕنۍ کینٛہہ۔ بہتر گوٚو یہِ تھاوٕنۍ پتھ خٲطرٕ اور ییٚلہِ قریٖب واتہِ انسان تتہِ کرِ۔ کیازِ اگر کانٛہہ گۄڈٕ تہِ کرِ، أمِس یہِ گوٚو نُسکس منٛز دٲخل، یہِ گوٚو احرامس منٛز دٲخل، مگر أمِس روزن گۄڈٕ پٮ۪ٹھے تیٚلہِ احرامچہِ پابندی۔ احرامچہِ پابندی کیٛاہ چھِ؟ احرامچہِ پابندی کیٛاہ چھِ؟ احرامٕچ پابندی چھِ اکھ، أمِس چھُنہٕ کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ کینٛہہ۔ احرامٕچ پابندی چھِ، أمِس چھُنہٕ سلا ہوا، یعنی سوٗمُت لباس لاگُن۔ احرامٕچ پابندی چھِ، أمِس چھَنہٕ خوشبو استعمال کرٕنۍ کِہیٖنۍ تہِ۔ احرامٕچ پابندی، أمِس چھَنہٕ نم تُلٕنۍ کینٛہہ۔ احرامٕچ پابندی چھِ یہِ کہِ أمِس چھُنہٕ یہِ ہسا یہِ کوٹ، پینٹ، پتلوٗن، یِم چیٖز، یِم چھِنہٕ کِہیٖنۍ تہِ لاگٕنۍ۔ اور خواتیٖنن چھِنہٕ نقاب، یہِ حظ یہِ، بیٚیہِ اَتھٕ، یہِ حظ یہِ، اَتھن چھِنہ آسان یِم، تِم چھِنہٕ لاگٕنۍ کِہیٖنۍ تہِ۔ یِم چھِ پابندی خواتیٖنن خٲطرٕ۔ مردن چھِ احرامچہِ یِم پابندی۔ اور اگر غلطی سۭتۍ یِمو منٛز کُنہِ چیٖزُک ارتکاب گوٚو، تَتھ چھُ اللہ تعالیٰ درگُزر کران۔ مگر اگر یہِ زٲنِتھ مٲنِتھ کرِ یِمو چیٖزو منٛز، کٲنٛسہِ لٔج خوشبو، کٲنٛسہِ لوگ سوٗمُت لباس، یا کٲنٛسہِ تھوٚو کلس پٮ۪ٹھ یہِ حظ یہِ، یا کٲنٛسہِ ژوٚٹ نم، یا سوٗمُت لباس لوگ أمۍ، تہٕ اگر کٲنٛسہِ اِنسانَن زٲنِتھ مٲنِتھ یہِ کوٚر، تیٚلہِ چھُ أمِس 3 دۄہَن روزدار روزُن، یا چھُ شےٚ مِسکیٖن کھیٛاوناوٕنۍ، یا چھُ تٔمِس تیٚلہِ دَم دیُن۔ کیٛاہ وَنان؟ خواتیٖنن ہُنٛد احرام چھُ تِمن پنُن لباس۔ یِم احکام چھِنہٕ خواتیٖنن خٲطرٕ کینٛہہ۔ خواتیٖنن چھُ پنُن لباس، تِہُنٛد احرام، تِمن چھِ پننِسٕے لباسس منٛز احرامٕچ نیت کرٕنۍ۔ البتہ مردن چھِ سفید ژادر تہٕ سفید تہبند، یہِ چھُ افضل۔ باقی رنگ تہِ چھِ جٲیز، مگر افضل چھُ کیٛاہ؟ سفید لاگُن احرام۔ اور احرام چھُ یِوان میٖقات پٮ۪ٹھ۔ احرام چھُ یِوان لاگنہٕ کتہِ پٮ۪ٹھ؟ احرام چھُ یِوان لاگنہٕ میٖقات پٮ۪ٹھ۔ بہٕ چھُس ونان کہِ اگر تۄہہِ سرینگر پٮ۪ٹھ ڈایریکٹ فلائٹ، تُہۍ ہیٚکِو گرِ غسل کٔرِتھ اور تتہِ ہیٚکِو تُہۍ پنُن احرامُک لباس لٲگِتھ۔ یا حج ہاوسَس منٛز تہِ اگر یہِ فیسلٹی آسہِ، تَتہِ ہیٚکِو کٔرِتھ، مگر نیت چھَنہٕ کَرٕنۍ کینٛہہ، صرف چھُ لاگنُے یوت، تاکہِ تۄہہِ گژھِ نہٕ جہازَس منٛز سامانَس تہِ کھلبٔلی تہٕ بیٚیہِ حظ تَتہِ تنگ جایہِ منٛز گژھِوٕ نہٕ تۄہہِ، کیٛازِ سارنٕے آسہِ احرامٕے لاگُن کَرُن، تۄہہِ گژھِ تَتہِ مُشکِل، صرف تھٲیِو تُہۍ لباسٕے یوت لٲگِتھ۔ اور یاد تھٲیِو، احرام چھُنہٕ سفید ژادر تہٕ تہبند کینٛہہ۔ احرام چھُ سۄ نیت یۄس نُسکس منٛز دٲخل گژھنہٕ موٗجوٗب چھِ یِوان کرنہٕ۔ بہٕ کیٛازِ چھُس ونان، یُس یہِ سفید ژادر یا سفید تہبند چھُ، یہِ چھُ لباس احرام۔ یہِ چھُنہٕ احرام۔ یہِ کیٛاہ چھُ؟ یہِ چھُ لباس احرام۔ اور احرام چھُ تُہُنٛد اتھ نُسکس منٛز عمرہ تہٕ حجٕچ نیت کرُن، أتھۍ چھِ ونان احرام۔ توٚر تۄہہِ فِکرِ؟ تہٕ لباس احرام چھُ مردن خٲطرٕ سفید، یہِ حظ یہِ تہبند تہٕ سفید ژادر، اور خواتیٖنن چھُ پنُن لباس۔ بہتر چھُ کہِ یِم گژھن نہٕ اتھ خٲطرٕ سُہ زرق برق، یہِ حظ فینسی لباس لاگٕنۍ کینٛہہ۔ یِم گژھن سادٕ تہٕ سٲتِر لباس لاگنہِ۔ اور یِمن چھُنہٕ بُتھ، ییٚمہِ ساتہٕ احرامٕچ نیت کرن، یِمن چھُنہٕ بُتھ، یہِ حظ یتھ عبایس تحت، اتھ خمارس تحت، اتھ نقابس تحت دیُن کینٛہہ، بلکہِ اگر تِم سۄ یۄس کیپ اکھ چھِ یِوان، ییٚمہِ سۭتۍ بُتھِس سایہِ روزان، تیُتھ ہیوٗ لاگن یِم، تہٕ بُتھ گژھِ یِمن روزُن حالت احرامس منٛز یَلہٕ۔ آ، البتہ ییٚمہِ ساتہٕ وۄپر مرد یِن برٛونٛٹھ کِنۍ، تَمہِ ساتہٕ اگر تِم برٛونٛٹھ کُن ترٛاوَن رژھ کھنٛڈ پردٕ، تَتھ چھُنہٕ کانٛہہ حرج۔ مگر عام طور چھِ خواتیٖنن ہُنٛد احرام تِہُنٛد پنُن لباس، اور نقاب تہِ چھُنہٕ حالت احرامس منٛز تِمن لاگُن، اور گلاوز تہِ چھِنہٕ تِمن حالت احرامس منٛز لاگٕنۍ۔ چھِ یَلہٕ تھاوُن۔ آیا تۄہہِ کَتھ سمجھ؟ أمِس، یۄس یہِ خاتوٗن حٲج ٲس سوال کران، اَسہِ چھا گرِ پٮ۪ٹھٕے گلاوز لاگٕنۍ؟ اگر تُہۍ احرامس منٛز، ییٚمہِ ساتہٕ تُہۍ احرامٕچ نیت کٔرِو، تَمہِ پتہٕ چھُنہٕ تۄہہِ گلاوز لاگٕنۍ کینٛہہ۔ اگر تُہۍ ییٚتہِ لٲگِو، صرف یِم کٔرِو، اور جہازس منٛز کٔرِو تَتھ پوینٹس پٮ۪ٹھ نیت، ییٚتہِ میٖقاتس قریٖب آسہِ جہاز گُزران، تیٚلہِ چھِ تۄہہِ تَتہِ پٮ۪ٹھ یِم گلاوز کڑٕنۍ اور تَتہِ پٮ۪ٹھ چھُ نقاب ہٹاوُن حظ خواتیٖنن، اور مردن چھِ تَتہِ پٮ۪ٹھ احرامچہِ پابندی۔ ییٚمہِ ساتہٕ اِنسان میٖقاتس واتہِ، ساروی کھۄتہٕ افضل تہٕ سُنت چھُ یہِ کہِ اِنسان گژھِ نُسکٕچ نیت میٖقاتس کرٕنۍ، میٖقاتس پٮ۪ٹھ وٲتِتھ کرٕنۍ۔ میٖقات چھِ پانٛژھ۔ اہلِ مدیٖنن خٲطرٕ چھُ ذوالحلیفہ۔ اہلِ مدیٖنن خٲطرٕ چھُ ذوالحلیفہ۔ یِم یورٕ چھِ گژھان، انڈیا، کشمیر، پاکستان، یِم علاقہٕ چھِنہ یورٕ، یِمن چھُ قرن المنازل، یُس طائفُک چھُ۔ آو تۄہہِ سمجھ؟ یِم یمنٕکۍ، یِم ساوتھٕکۍ یِم گژھن، یِمن چھُ یلملم۔ اگر سٲنۍ کٲشِرۍ حٲج گژھن نا ٲبی، برونٛٹھ ٲسۍ نا ٲبی گژھان، تیٚلہِ اوس نہٕ قرن المنازل کینٛہہ، تیٚلہِ اوس یلملم۔ یلملم چھُ کتہِ؟ یہِ چھُ جدہ تہٕ یمنس درمیان۔ جدہس تہٕ یمنس درمیان، تتھ چھُ ناو یلملم۔ طائفس منٛز چھُ قرن المنازل۔ مدینہ والٮ۪ن خٲطرٕ چھُ ذوالحلیفہ۔ عراق تہٕ ہورکٮ۪ن لوٗکن خٲطرٕ چھُ جحفہ۔ کیٛاہ چھُ؟ جحفہ، یُس رابغس نزدیٖک چھُ۔ تہٕ یِم چھِ میٖقات پانٛژھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "ہن لہن ولمن اتی علیہن من غیر اہلہن ممن اراد الحج والعمرہ۔" یِم میٖقات چھِ اتہِ کٮ۪ن لوٗکن تہٕ یِم یِمو وتو سفر اختیار کرن اور تِمن آسہِ حج تہٕ عمرٕچ نیت، تِمن خٲطرٕ چھِ یِم میٖقات۔ امام مالک رحمۃ اللہ علیہ آو شخص مدینہ منورس منٛز، دوٚپنس، "بہٕ حظ گنڈٕ ہا گرِ پٮ۪ٹھے احرام۔" دوٚپنس، "احرام گنڈ ژٕ کتہِ پٮ۪ٹھ؟" "من حیث احرم رسول اللہ صلی اللہ علیہ وسلم"، تمہِ جایہِ پٮ۪ٹھ ییٚمہِ جایہِ احرام گوٚنڈ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلم کتہِ گوٚنڈ؟ ذوالحلیفہ، یتھ مسجد میٖقات چھِ ونان، میٖقات مدینہ۔ ذوالحلیفہ گوٚنڈ رسول صلی اللہ علیہ وسلم۔ أمۍ حٲج ووٚن، دوٚپُن، "وۄنۍ کیٛاہ حظ فرقٕے چھِ ہوٚتٮ۪تھ تہٕ ییٚتٮ۪تھ؟ انما ہی امیال، انما ہی امیال، یِم حظ چھِ کٔژ تانۍ میٖل، وۄنۍ کیٛاہ پیٚیہِ فرق؟" حضرت امام مالک رحمۃ اللہ علیہ فرموس، "ان اخشی علیک الفتنہ، بہٕ چھُس چٲنِس مسلس منٛز فتنس کھوژان، ژٕ ما گژھکھ فتنس منٛز مبتلا؟" دوٚپنس، "ای فتنۃ فی ہذا، یتھ منٛز کُس حظ فتنہٕ؟ یِمے کٔژ تانۍ کلومیٹر چھِ، یِمے کٔژ تانۍ میٖل چھِ۔" فرمو امام مالک رحمۃ اللہ علیہ، "و ای فتنۃ اعظم من ہذا"، امہِ کھۄتہٕ بوٚڑ فتنہٕ کُس آسہِ؟ بہٕ چھُسے ژےٚ ونان، "احرم من حیث احرم رسول اللہ"، ژٕ گنڈ تتہِ احرام ییٚتہِ رسول صلی اللہ علیہ وسلم گوٚنڈ، اور ژٕ چھُکھ دپان امہِ سۭتۍ کیٛاہ پیٚیہِ فرق؟ امہِ کھۄتہٕ بوٚڑ فتنہٕ کیٛاہ آسہِ؟ "فلیحذر الذین یخالفون عن امرہ ان تصیبہم فتنۃ او یصیبہم عذاب الیم"۔ تِمن لوٗکن پزِ کھوژُن، یِم مخالفت چھِ کران رسول اکرم صلی اللہ علیہ وسلم حکمس، کہِ تِم گژھن نہٕ کُنہِ فتنس یا عذابِ الیمس گرفتار گژھٕنۍ۔ لہذا بہتر چھُ کہِ انسان گژھِ احرام گنٛڈُن میٖقاتسٕے پٮ۪ٹھ۔ وۄنۍ اگر تُہۍ جدہس کُن چھِو پکان، لباس تھٲیِو تُہۍ لٲگِتھ، دعا تہِ کٔرِو، مختلف دعا، مگر یِم عمرہٕکۍ یا حجٕکۍ یۄس نیتٕکۍ الفاظ چھِ، سۄ چھےٚ نیت، سُہ چھُ دعا۔ نیت چھُ دِلُک ارادٕ آسان۔ مگر حجی چھِ سۄ عبادت ییٚتٮ۪تھ الفاظن منٛز تہِ یِم کلمات پرٕنۍ چھِ مسنوٗن، لبیک اللہم عمرۃ۔ اگر وۄنۍ حج آسہِ کرُن، تیٚلہِ لبیک اللہم حجۃ یا حجا۔ اور اگر حج تمتع آسہِ، اللہم لبیک عمرۃ متمتعا بہا الی الحج۔ بوٗز حض؟ یا تُہۍ ہیٚکِو یُتُے تہِ پٔرِتھ، اللہم لبیک عمرۃ۔ اے اللہ، أسۍ چھِ ژےٚ خٲطرٕ کران کَمِچ نیت؟ اللہم لبیک، أسۍ چھِ حٲضِر چٲنِس دربارس منٛز عمرہ موٗجوٗب۔ أسۍ چھِ حٲضِر چٲنِس دربارس منٛز حجہِ موٗجوٗب۔ وۄنۍ اگر اَسہِ کانٛہہ مٲلۍ سٕنٛدِ طرفہٕ کران، ماجہِ ہٕنٛدِ طرفہٕ کران، تِہنٛدِ بدلہٕ، یَتھ حجہِ بدل چھِ وَنان، سُہ کیٛاہ پَرِ؟ ہا؟ آ، اللہم لبیک عن ابی، عن امی، تٔمۍ سُنٛد ناو وَنہِ۔ رۄبا، بہٕ چھُسے تٔمۍ سٕنٛدِ طرفہٕ، مٲلۍ سٕنٛدِ طرفہٕ، ماجہِ ہٕنٛدِ طرفہٕ یا ییٚمہِ سٕنٛدِ طرفہٕ کٲنٛسہِ حجہِ بدل آسہِ یا عمرہ آسہِ، سُہ کرِ تٔمۍ سٕنٛدِ طرفہٕ نیت۔ مگر کیٛاہ اکھ انسان ہیٚکیٛاہ کٲنٛسہِ ہٕنٛدِ بدلہٕ توٚتامَتھ حج کٔرِتھ، یوٚتامَتھ نہٕ تٔمۍ پانہٕ آسہِ کوٚرمُت؟ ہاں؟ گۄڈٕ چھُ ضروٗری کہِ اِنسانَن گژھِ آسُن گۄڈٕ پانہٕ حج کوٚرمُت۔ ییٚلہِ تٔمۍ پَنُن حج آسہِ کوٚرمُت، اَدٕ ہیٚکہِ سُہ بیٚیہِ سٕنٛدِ طرفہٕ کٔرِتھ۔ توٚتام ہیٚکہِ نہٕ سُہ بیٚیہِ سٕنٛدِ طرفہٕ حج کٔرِتھ، یوٚتام نہٕ گۄڈٕ۔ تِکیٛازِ رسول صلی اللہ علیہ وسلم وُچھ اَکھ نفرا پَران پنٛنِس تَتھ سفرِ حجَس منٛز، اللہم لبیک عن شبرمہ۔ رۄبا، بہٕ چھُسے شبرمہٕ طرفہٕ نیت کران حجٕچ۔ رسول صلی اللہ علیہ وسلم فرموو، من شبرمہ؟ یہِ شبرمہ کُس؟ تٔمۍ ووٚن، اخ او قریب لی، یہِ حض چھُ مےٚ بوے، یا چھُم کُس تام رشتہٕ دار۔ رسول صلی اللہ علیہ وسلم فرمووُس، احججت عن نفسک؟ کیٛاہ ژےٚ کوٚرتھا پننہِ طرفہٕ حج؟ ووٚنُن، لا، نہ حض، مےٚ چھُنہٕ تہٕ پننہِ طرفہٕ کوٚرمُت حج۔ فرمووُس، حج عن نفسک ثم حج عن شبرمہ۔ گۄڈٕ کر حج ژٕ پننہِ طرفہٕ، پتہٕ کٔرۍ زِ حج کٔمۍ سٕنٛدِ طرفہٕ؟ شبرمہ سٕنٛدِ طرفہٕ۔ لہذا تُہۍ والدینن یا پننہِ طرفہٕ، ییٚمہِ سٕنٛدِ طرفہٕ آسِوٕ تۄہہِ، تُہۍ کٔرِو اللہم لبیک عمرۃ۔ اور امہِ پتہٕ گوٚو تلبیہ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ اتھ ووٚنوٕ تۄہہِ مےٚ معنی گۄڈٕ۔ یہِ چھُ سورُے توحیٖدٕے توحیٖد۔ اور یہِ چھُ تھاوُن ییٚتہِ پٮ۪ٹھ، ییٚتہِ تُہۍ احرامٕچ نیت کٔرِو، تَتہِ پٮ۪ٹھ چھُ تھاوُن جٲری کوٚت تامَتھ؟ حرمِ شریٖف واتنَس تامَتھ۔ پَتہٕ ییٚلہِ تُہۍ طوافُک آغاز کٔرِو، تلبیہ گوٚو یہِ رُکان۔ مرد پَرَن رَژھ کھنٛڈ زورٕ زورٕ، خواتیٖن پَرَن پنٛنِسٕے نفسَس سۭتۍ۔ یہِ چھُنہٕ باجماعت تہِ پَرُن کینٛہہ۔ اَکھ پَرِ لبیک، پَتہٕ کَرنَس 10 نفر یِکوَٹَے لبیک۔ یہِ پَرِ اللہم لبیک اللہ۔ یہِ چھُ پانَس پانَس پَرُن۔ یہِ چھُ پانَس پانَس پَرُن۔ تھوڑا مردن لَتہِ، یَتھ زورٕ آوازِ، اور خواتیٖنَس چھُ پَرُن لَتہِ۔ اور اَتھ دوران ہیٚکِو تُہۍ بیٚیہِ تہِ دُعا کٔرِتھ۔ اَتھ سفرَس دوران ہیٚکِو تُہۍ بیٚیہِ تہِ دُعا کٔرِتھ۔ مگر مےٚ گوٚو گۄڈٕ یہِ وَنُن مٔشِتھ کہِ ییٚمہِ ساتہٕ تُہۍ احرام گٔنٛڈِو، اَمہِ ساتہٕ چھُ بہتر مسنوٗن چھُ گۄڈٕ غسل کَرُن۔ غسل کَرُن، اگر أسۍ کٲنٛسہِ استطاعت آسہِ تہٕ باوضوٗ آسہِ، ہیٚکہِ کٔرِتھ، مگر مسنوٗن چھُ، یہِ گژھِ گۄڈٕ غسل کَرُن، اور غسل کرنہٕ پتہٕ، یہِ حض یہِ احرام لاگُن۔ تَمِچ وَنو أسۍ کیفیت وٕنۍ تۄہہِ، احرام کِتھ کٔنۍ چھُ لاگُن۔ اور اَمہِ پتہٕ یہِ چھُ نفل، اگر یہِ زٕ رکٲژ پَرِ، یہِ چھُنہٕ ضروٗری کینٛہہ، حجُک حصہٕ چھُنہٕ کینٛہہ، لیکن اگر پَرِ یہِ زٕ رکٲژ، الحمدللہ، نفل چھُ، نفلس چھُ پرٛٮ۪تھ ساتہٕ گُنجٲیِش، مگر لٲزِم چھُنہٕ أمِس خٲطرٕ کہِ نہ، یہِ گژھِ ضروٗری یِم زٕ رکٲژ پَرنہِ۔ اور اَمہِ پتہٕ چھُ أمِس یُتھُے سوارِ پٮ۪ٹھ کھسہِ، مثلاً مدینہ پٮ۪ٹھ اگر گٔژھِو تُہۍ واپس مکہ، یُتھُے تُہۍ بسہِ منٛز لٲگِو کھسُن، أتی پٔرِو تُہۍ لبیک اللہم عمرۃ یا لبیک اللہم حجۃ۔ یا یورٕ ٲسِو تُہۍ آلریڈی جہازسٕے منٛز، تہٕ تیٚلہِ چھُ تۄہہِ اَمہِ ساتہٕ پَرُن لبیک اللہم عمرۃ، اور اَمہِ پتہٕ گوٚو تلبیہ شروٗع، لبیک اللہم لبیک، لبیک لا شریک لک لک۔ اَتھ سۭتۍ سۭتۍ باقٕے سٲری دُعا۔ خواتیٖن چھِ پننِسٕے لباسَس منٛز، تِم کرن غسل، اور غسلہٕ پتہٕ روزن تِم پننِسٕے لباسَس منٛز، صرف چھِ تِمن دستانہٕ تہٕ بیٚیہِ چھِ تِمن یَتھ حض نقابس چھَن احتیاط کرُن دورانِ احرام۔ اور اتھ منٛز چھِ یہِ مُمکِن، کیازِ خواتیٖنن اگر کٲنٛسہِ خاتوٗن شرعی عذر آسہِ، پنُن عذر آسہِ، سۄ ہیٚکہِ احرام لٲگِتھ، احرامٕچ نیت کٔرِتھ، وتہِ پٔرۍتن دعا تہِ، مگر ییٚمہِ ساتہٕ سۄ مکہ واتہِ، تٔمِس چھُ انتظار کرُن، تٔمِس چھُ انتظار کرُن حتیٰ تطہر، یوٚتامَتھ سۄ پاک دامن گژھِ، غسل کرِ، اور تَمہِ پتہٕ نیرِ سۄ، یی خانہ کعبس یہِ حظ یہِ طواف کٔرِتھ۔ أمِس چھُنہٕ أتھۍ حالس منٛز گژھُن، طواف لاگُن کرُن کینٛہہ، نہ چھِ أتھۍ حالس منٛز أمِس نٮ۪مازٕ پرنہِ۔ تہٕ اگر یہِ اَمہِ قٕسمٕچ کانٛہہ عمل کرِ، یا یہِ گژھِ اَمہِ سۭتۍ گۄناہ گار۔ أمۍ سٕنٛز اطاعت چھِ اَمہِ ساتہٕ یِمو عملو نِش رُکُن۔ یہِ چھِ أمۍ سٕنٛز اطاعت، یہِ چھِ أمۍ سٕنٛز دیٖندٲری تہٕ عبادت کہِ یہِ گژھِ اَمہِ ساتہٕ یِمو عملو نِش رُکٕنۍ۔ البتہ یہِ چھِ احرامس منٛز، أمۍ سٕنٛدِس احرامس پیٚیہِ نہٕ، نہ پیٚیہِ أمۍ سٕنٛدِس عمرٕ کِس احرامس فرق اور نہ پیٚیہِ أمۍ سٕنٛدِس حج کِس، حجس منٛز تہِ۔ بسا اوقات چھِ کۭژاہ خواتیٖن آسان، یِمن عرفاتس منٛز یہِ عذر چھُ آسان۔ پریشان چھنہٕ گژھنٕچ ضروٗرت۔ دیٖن چھُ سہل، دیٖن چھُ سہل، اللہ تعالیٰ ہن چھُ یہِ آسان بنوومُت۔ یہِ چھُ رحمت، اور اللہ تعالیٰ ہن چھِ قوم کٮ۪ن، انسانیت کٮ۪ن سارنٕے طبقاتن خٲطرٕ اتھ منٛز آسٲنی تہٕ سہوٗلیت تھٲومٕژ۔ نہ چھُ اتھ منٛز کٲنٛسہِ بلیم کرُن، نہ چھُ اتھ منٛز کٲنٛسہِ طعنہٕ دیُن۔ یہِ چھُ سُہ عذر، یہِ آو حضرت عائشہ ہس تہِ پیش، یا بیٚین ازواج مطہراتن تہِ پیش۔ بلکہِ اکھ خاتوٗن ٲس، ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم مدینہ پٮ۪ٹھ درٛاے، ذوالحلیفہ گوٚنڈُکھ، تِمن یہِ حظ یہِ گوٚنڈُکھ احرام، تَمی ساتہٕ حضرت فاطمہ بنت عمیس، تٔمِس زاو تَمی ساتہٕ بچہٕ۔ اور تٔمۍ کٔر تَمی ساتہٕ پانے، تٔمۍ کِتھ کٔنۍ گوٚنڈ سُہ، سۄ درٛاے تَمی ساتہٕ لبیک اللہم لبیک پران پران حج کِس، یَتھ حظ، حج کِس سفرس منٛز۔ اور بہٕ کرٕ تۄہہِ گُزٲرِش کہِ مدینہ پٮ۪ٹھ مکہ تامَتھ یُس حج چھُ رسول اللہ صلی اللہ علیہ وسلمن سفر، اَمہِ سفرٕچ پوٗرٕ ڈِٹیل، اَمِکۍ پوٗرٕ خد و خال، اَمِکۍ پوٗرٕ تفصیٖلات چھِ حضرت جابر بن عبداللہ انصاری رضی اللہ تعالیٰ عنہ روایت کٔرمٕتۍ، اور تِم چھِ پوٗرٕ مُکمل آمٕتۍ صحیح مسلمس منٛز۔ اگر کٲنٛسہِ انگلش تَمیُک ٹرانسلیشن آسہِ، اردو ٹرانسلیشن آسہِ، تِم ہٮ۪کن پٔرِتھ سُہ۔ مدینہ پٮ۪ٹھ نیرنہٕ تہٕ مدینس واپس یِنس تامتھ چھُ کمپلیٹ یہِ ہسا یہِ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ رسول اللہ صلی اللہ علیہ وسلمن سُہ یہِ حظ یہِ کھیوٚچمُت سُہ تَمہِ حجُک نقشہٕ۔ اور یِہوٚے وجہ چھُ کہِ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ کٔر ساروٕے صحابو حج مدینہ پٮ۪ٹھَے کرنٕچ سعادت حٲصِل۔ کیازِ؟ تِم ٲسۍ یژھان وٕچھُن کہِ رسول اللہ صلی اللہ علیہ وسلم کم عملہٕ کرن، سنت کم بنن حجس منٛز، واجبات کم بنن، فرٲیض کم بنن۔ لہذا اگر کانٛہہ کُنہِ دوٗر تہِ اوس آسان، اگر تٔمِس مکہ نزدیٖک تہِ اوس پٮ۪وان، مگر تٔمۍ کوٚر مدیٖنہُک رۄخ، تاکہِ تتہِ پٮ۪ٹھ کرِ سُہ محمد رسول اللہ صلی اللہ علیہ وسلم حجس منٛز تِہنٛز صحبت اختیار اور سُہ رٹہِ تتہِ تعلیٖم تہٕ تربیت۔ اور یِہوٚے وجہ چھُ کہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، "خذوا عني مناسككم"، مےٚ نِش رٔٹِو تُہۍ حجٕکۍ طور طریٖقہٕ۔ بہرحال، تُہۍ چھِو وۄنۍ عمرہُک احرام گوٚنٛڈوٕ تۄہہِ، تُہۍ درٛایوٕ، تُہۍ چھِو لبیک پاک حظ کران، اَمہِ پتہٕ وٲتِو تُہۍ وارٕ کارٕ جدہ۔ اور انتظٲمی معاملات وَنہٕ، تِم آسَن تۄہہِ حج آفسَس منٛز ؤنۍمٕتۍ، پاسپورٹ کِتھ کٔنۍ، اِمِگریشن کِتھ کٔنۍ، سامانَس کِتھ کٔنۍ پیٲرِو تُہۍ، گاڑٮ۪ن کِتھ کٔنۍ کَرن تۄہہِ منتقل، سُہ آسہِ تِمو ووٚنمُت۔ اور تَمیُک چھُ خیال تھاوُن، پنٛنِس گرُپَس پنٛنہِ گاڑِ چھُ کھسُن اور پنٕنۍ کارڈ چھِ سٲری کلیکٹ کَرٕنۍ، تِم چھِ محفوٗظ تھاوٕنۍ اور واتُن چھُ وارٕ کارٕ مکہ۔ اور پننہِ بلڈنگ منٛز ییٚلہِ تۄہہِ تِم بساوَن، جلد بٲزی چھَنہٕ کَرٕنۍ، کیٛازِ واریاہَن چھُ آسان شوق، ہاے کر کر بہٕ دیٖدار خانہ کعبہس۔ واریاہ چھِ أتھی ترٛاوان، سامان چھُ آسان نیٚبرٕ کَنہِ، تِم چھِ ژَلان کعبہ۔ یہِ چھُنہٕ کَرُن کینٛہہ۔ گۄڈٕ چھُ اَژُن بلڈنگ منٛز، تَتہِ چھُ کمرٕ رَٹُن۔ اگر غسلٕچ ضروٗرت آسہِ، غسل تہِ چھُ کَرُن۔ احرام تہِ بیٚیہِ کُنہِ ساتہٕ مٲلہٕ گژھِ بدلاوُن، کٕہٕنۍ حرج چھُنہٕ۔ تَتھ چھُنہٕ کٕہٕنۍ حرج۔ دیٖن چھُ سہل۔ اگر تَمہِ ساتہٕ تۄہہِ نیٚنٛدٕر آسہِ کھسان، سفرٕچ تھکاوٹ آسہِ، تُہۍ ہیٚکِو گۄڈٕ آرام تہِ کٔرِتھ۔ تِکیٛازِ زندگی ہُنٛد گۄڈٕنیُک طواف، طواف قدوم، اَتھ منٛز کوٗتاہ گژھِ حضوٗرِ قلب آسُن، اَتھ منٛز گژھِ کوٗتاہ خشوع خضوع آسُن، تُہۍ کَمہِ آیہِ گٔژھِو تَتہِ دُعا کَرٕنۍ، اَمہِ خٲطرٕ چھِ نفسٕچ راحت ضروٗری، اَتہِ چھِ بدنُک آرام ضروٗری۔ لہذا اگر تُہۍ گۄڈٕ ہوٹلَس منٛز آرامٕے کٔرِو کینٛژَن گھنٹَن اور تَمہِ پَتہٕ نیرِو مُنٲسِب وقتَس پٮ۪ٹھ، ییٚمہِ ساتہٕ بیرٕ تہِ کَم آسہِ۔ اور یاد تھٲیِو کہِ عمرہ والٮ۪ن چھِ گۄڈٕنٮ۪تھٕے ترٛاوان مطافَس منٛز۔ خواتیٖنَن تہِ چھِ اِجازت پرٛٮ۪تھ ساتَن مطافَس منٛز گژھنُک۔ تہٕ لہذا ییٚمہِ ساتَن تُہۍ نیٖرِو، سورُے سامان، پونٛسہٕ وونٛسہٕ ہاے تھٲیِو تُہۍ بِلڈِنٛگ منٛزٕے تٔتھی محفوٗظ کٔرِتھ۔ صرف نِیِو حج، یہِ حظ حجُک کارڈ تہٕ بیٚیہِ اَمہِ بِلڈِنٛگ ہُنٛد کارڈ، ایڈرَس۔ یہِ چھُ لٲزمی طور۔ یہِ مہٕ سوٗنٛچِو بہٕ چھُس خانٛدارنہِ سۭتۍ تہٕ وۄنۍ چھُ اَکُے کارڈ کٲفی، نہ۔ خانٛدارنہِ چھُ پَنُن کارڈ، پانَس چھُ پَنُن کارڈ۔ اگر أکسٕے کمرَس منٛز ژور بٲژ چھِ، ژوروے نِیِو۔ مگر اکھ غلطی کٔرۍزیو نہٕ زٕہٕنۍ تہِ۔ اگر أکِس کمرس منٛز کُنٛز چھِ اَکٕے، سۄ کُنٛز چھَنہٕ پانس سۭتۍ ہرب نِنۍ کینٛہہ، سۄ چھِ تھاوٕنۍ بۄنہٕ کنہِ کٔمِس نِش؟ کاوُنٹرس پٮ۪ٹھ۔ تِکیازِ یہِ چھُ سٮ۪ٹھاہ گژھان، اکھ چھُ جوان، اکھ چھُ بُزرگ۔ جوانس چھُ لگان اوٚڑُے گٲنٛٹہٕ طواف کرنس، بُزرگس ہیٚکہِ گٲنٛٹہٕ تہِ لٔگِتھ۔ کانٛہہ چھُ یِوان اکھ نٮ۪ماز پٔرِتھ یکدم بیٚیہِ واپس، کانٛہہ چھُ بیٚیِس نٮ۪مازِ تہِ تٔتی پیاران۔ اگر یُس یہِ شخص چھُ، یُس اکھ نٮ۪ماز پٔرِتھ واپس آو، اگر اتہِ أمِس کُنٛز ہُمۍ نِمٕژ، یہِ چھُ روزان گٲنٛٹہٕ واد دربٕدر۔ یہِ چھُ أتی پتہٕ لٮ۪کہٕ تہِ کڑان أمِس، یہِ چھُ أمِس پتہٕ تٔمِس صبرُک سُہ دامن، سُہ چھُ ترٛاوان یہِ پتہٕ۔ لہذا چھِ ضروٗرت ییٚلہِ کمرٕچ کُنٛزٕ، یا تہِ آسن سارنٕے پانس پانس کُنٛزٕ، تیٚلہِ چھُ ٹھیٖک، پکنٲوتو تُہۍ کُنٛزٕ۔ مگر اگر کُنٛز اَکٲے چھےٚ یا زٕے چھےٚ، بہتر چھُ تِم تھاوٕنۍ کتٮ۪تھ؟ تِم گژھن نہٕ کُن، تِم راوَن نہٕ کینٛہہ۔ یُس یِیہِ، سُہ ترٛاوِ پتہٕ أتھی کُنٛز۔ یُس یہِ، اکثر لڑایہِ چھِ گژھان أتھۍ پٮ۪ٹھ، اکثر لڑایہِ چھِ أتھۍ پٮ۪ٹھ گژھان۔ تہٕ لہذا یہِ کُنٛزِ ہن چھِ تھاوٕنۍ أتی، نیرُن چھُ کعبہ۔ اور ییٚمہِ ساتہٕ تُہۍ کعبہ گٔژھِو، یہِ چھُ وَنان بابُ السلام کِنۍ ٲسِو، ییٚمہِ کِنۍ تۄہہِ آسان تہٕ سہوٗلیت گژھِ، یہِ چھُنہٕ ضروٗری۔ البتہ کعبہس منٛز گٔژھِتھ گۄڈٕ چھَنہٕ زٕ رکٲژ تحیۃ المسجد پرٕنۍ کینٛہہ، کیازِ کعبُک تحیہ چھُ طواف۔ ییٚتہِ چٮ۪ن مسجدن ہُنٛد تحیہ چھُ زٕ رکٲژ۔ ییٚتہِ چٮ۪ن مسجدن، باقین مسجدن منٛز ییٚلہِ گژھو، گۄڈٕ چھِ زٕ رکٲژ پرٕنۍ۔ مگر ییٚمہِ ساتہٕ کعبہس منٛز اژو، اتہِ چھَنہٕ گۄڈٕ زٕ رکٲژ پرٕنۍ کینٛہہ۔ اتہِ کیٛاہ چھُ کرُن؟ اتہِ چھُ طواف۔ آوا سمجھ؟ اتہِ چھُ طواف لاگُن۔ اگر امہِ ساتہٕ اژنہٕ وِزِ اتہِ فرض نٮ۪ماز آسہِ چلان، گۄڈٕ کیٛاہ کٔرِو؟ گۄڈٕ چھُ فرض پرُن۔ فرض پٔرِتھ چھُ پتہٕ نیرُن طوافس۔ البتہ اگر فرضُک وقت چھُنہٕ، تیٚلہِ چھُ سیوٚدُے گژھُن حجرِ اسودس، یُس رُکنِ یمانی تہٕ، اتھ رُکنِ یمانیس پتہٕ چھُ حجرِ اسود، اتھ رُکنس تہٕ ہتھ رُکنس، تۄہہِ چھُ حجرِ اسودس پٮ۪ٹھ واتُن، اور حجرِ اسود پٮ۪ٹھ اتھ چھِ بُتھِ ترٛاوٕنۍ نظر ترٛٮ۪ن ژۄن پورن کُن۔ حجرِ اسود کِس سیوٚد سیوٚد چھِ سبز لایٹہِ لٔگِتھ، گۄڈٕنِکِس پورس تہِ، دوٚیمِس پورس تہِ، ترٛیٚیمِس پورس۔ یِمن سبز لایٹن تہٕ حجرِ اسود کِس سیوٚد سیوٚد اتہِ چھُ گژھُن کھڑا کعبہس کُنتھ۔ اگرے بوسہٕ ہیوٚک دِتھ، الحمدللہ۔ اگرے ہیوٚت نہٕ، اتھ چھُ لُکن ہٕنٛدۍ کلن پٮ۪ٹھ کھسُن۔ بوسہٕ دیُن چھُ سۄنتھ۔ مُسلمانس اذیت دیُن کیٛاہ چھُ؟ کیٛاہ چھُ؟ مُسلمانس اذیت دیُن چھُ حرام۔ بوسہٕ کرُن چھُ سنت۔ اگرے ہیوٚک کٔرِتھ، الحمدللہ۔ اگرے ہیوٚک نہٕ کٔرِتھ، مگر امہِ خٲطرٕ چھُنہٕ حرام کرُن۔ بوٗزوٕ تۄہہِ؟ تیٚلہِ چھُ دوٚیِم آپشن اتھ کُن اتھٕ تُلُن۔ دوٚیِم آپشن چھُ عصا، مگر وۄنۍ چھُنہٕ تہِ تہِ۔ وۄنۍ چھُ اتھٕ سۭتۍ اِشارٕ کرُن، بسم اللہ، اللہ اکبر۔ اور امہِ پتہٕ چھُ کرُن شروع طواف۔ گژھُن چھُ حطیمس کُن، پتہٕ چھُنہٕ اورٕ واپس رُکنِ یمانیس تام۔ دعا یہِ تۄہہِ خۄش کرِ تہِ کٔرِو۔ مگر ییٚمہِ ساتہٕ تُہۍ رُکنِ یمانی پٮ۪ٹھ حجرِ اسودس تام یُس مٔنٛزِم چھُ، اتھ ہیٚکِو تُہۍ پٔرِتھ، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ البتہ یُتھُے تُہۍ اتھ طوافس منٛز گٔژھِو دٲخل، تۄہہِ چھُ اتٮ۪تھ پنُن احرام، تۄہہِ چھُ اتٮ۪تھ پنُن احرام، تۄہہِ چھُ اتٮ۪تھ پنُن احرام نرِ تٔلۍ۔ اتھ چھِ ونان اضطباع۔ کیٛاہ چھِ ونان؟ یہِ چھُ نرِ تٔلۍ، دٔچھِنۍ نرِ تٔلۍ تھاوُن۔ اتٮ۪ن حظ یہِ احرام پڑا۔ یہِ چھُ دٔچھِنۍ نرِ تٔلۍ تھاوُن اور کھوورِس پھیٚکِس پٮ۪ٹھ۔ مردن، خواتین چھِ پننہِ حسابہٕ۔ خواتیٖنن چھِ اللہ تعالیٰ ہن واریاہ سہوٗلیت دِژمٕژ۔ ییٚمہِ ساتہٕ صفا مروہ چھِ کران، تتہِ چھُنہ تِمن سبز لایٹن منٛز مردن دورُن۔ تتہِ چھِ لاگان خواتیٖن تہِ تیز تیز پکُن۔ خواتیٖنن خٲطرٕ چھُنہٕ کینٛہہ، سُہ چھُ اللہ تعالیٰ ہن کٲفی کوٚرمُت حضرت ہاجرہ سُنٛد، تِہنٛدِ بدلہٕ سُہ تتہِ تیز دورُن۔ ییٚمہِ ساتہٕ تُہۍ اتھ منٛز أژِو، اتھ حظ، طوافُک آغاز کٔرِو، تمہِ ساتہٕ چھُ گۄڈٕ وَنو أسۍ یہِ کہِ یہِ کَتہِ چھِ بیٛاکھ یَتھ؟ گۄڈٕ چھُ احرام گنٛڈنُک، احرام چھُ گنٛڈُن ییٚمہِ آیہِ، اگر یہِ زیادٕ کھوٚل اوس، یہِ ہٮ۪کون یِتھ کٔنۍ تہِ ڈبل کٔرِتھ۔ بوٗزٕ؟ اگر یہِ برابر چھُ، تیٚلہِ روزِ یِتھ کٔنۍ ٹھیٖک۔ یہِ چھُ اَنُن یوٚتَتھ، اَمہِ پَتہٕ چھُ نیُن یہِ، یہِ چھُ تھاوُن یَتھ یَپٲرۍ، اَنُن چھُ یوٚت تامَتھ۔ ییٚتہِ پٮ۪ٹھ چھُ پَتہٕ بیٚیہِ واپَس أتھۍ جایہِ نیُن، ٹھیٖک چھا؟ آو نا یوٚتَتھ؟ اَمہِ پَتہٕ چھُ پَتہٕ یہِ وارٕ یَتھ دیُن، اَمہِ سۭتۍ گژھِ یہِ ٹایِٹ۔ اتھ چھنہٕ گنٛڈنٕچ ضروٗرت، اتھ چھُنہٕ اِزار بند تھاونٕچ ضروٗرت کینٛہہ۔ بس یہِ گوٚو، یہِ گوٚو کٲفی، یہِ ہیٚکہِ نہٕ وۄنۍ کھُلتھٕے۔ توٚرُو تۄہہِ فِکرِ؟ آوا تۄہہِ سمجھ؟ یہِ چھُ گۄڈٕ برابر کرٕنۍ یِتھ کٔنۍ۔ اَوٕ، یہِ چھُ پھِرُن یوکُن۔ دٔچھُن چھُس اَنُن پٮ۪ٹھۍ کِنۍ، یہِ چھُ ٹایٹ کرُن ییٚتٮ۪تھ، ییٚتٮ۪تھ۔ یوٚتَتھ واتنٲوِتھ پتہٕ پھِرُن بیٚیہِ واپس۔ اَمہِ پتہٕ چھُ پٮ۪ٹھ پھِرنٕچ ضروٗرت، تاکہِ یہِ گژھِ ٹایٹ۔ بیلٹ تہِ ہیٚکِو گٔنٛڈِتھ، اَتھ چھُنہٕ کٕہٕنۍ حرج۔ بیلٹَس منٛز ہیٚکِو تُہۍ پونٛسہٕ تہِ تھٲوِتھ، کارڈ تہِ تھٲوِتھ، کُنٛز تہِ تھٲوِتھ، سُہ ہیٚکِو یَتھ پٮ۪ٹھ لٲگِتھ۔ مگر یُس یہِ ییٚمہِ آیہِ مےٚ یہِ گوٚنٛڈ نا، تُہۍ گٔژھِو لُکہٕ ساسَس منٛز، یَتھ گژھِ نہٕ کِہیٖنۍ، یہِ چھُ مضبوٗط، یہِ چھُ واریاہ مضبوٗط۔ نیچے کہاں تک رکھنا ہے؟ گۄڈَن ہیوٚر، ٹخنوں سے اوپر، ٹخنوں سے اوپر ہی رکھنا ہے، ٹخنوں کے نیچے نہیں رکھنا ہے۔ اَوٕ تۄہہِ سمجھ، پتہٕ ہیٚکِو تُہۍ بیلٹ یَتھ پٮ۪ٹھ تہِ گٔنٛڈِتھ۔ اگر کٲنٛسہِ یہِ خوف آسہِ، یہِ گژھِ یَلہٕ، یہِ گژھِ یَلہٕ۔ مگر مےٚ چھَنہٕ زِندگی منٛز الحمدللہ پانَس زٕہٕنۍ ضوٚرَتھ پٮ۪وان اَمہِ پَتہٕ بیلٹ۔ تہٕ نہ چھُ یہِ کھُلان تہٕ کھُلان چھُ یِتھَے کٔنۍ۔ اَمہِ پَتہٕ چھُ یہِ یورٕ ییٚمہِ ساتہٕ تُہۍ میٖقات پٮ۪ٹھ گٔنٛڈِو احرام، یہِ چھُ تھاوان پَتہٕ یِتھ کٔنۍ۔ یہِ چھُ تھاوان یِتھ کٔنۍ۔ کوٚت تامَتھ؟ یوٚتام کعبہَس وٲتۍ۔ نٔر چھَنہٕ تھاوٕنۍ نٮ۪بر، أڑۍ چھِ تھاوان ییٚتی پٮ۪ٹھ نٮ۪بر۔ مگر ییٚمہِ ساتہٕ طوافُک آغاز کرِ، تَمہِ ساتہٕ چھُ یہِ نیُن تٔلۍ کِنۍ۔ یَتھ چھِ وَنان اضطباع۔ یَتھ چھِ وَنان۔ اَمہِ پَتہٕ ییٚلہِ تُہۍ حجرِ اسود پٮ۪ٹھ طواف سٹارٹ کٔرِو، اَتھ طوافَس چھِ وَنان طوافِ قدوم تہِ۔ یُس گۄڈٕنیُک طواف چھُ، تُہۍ یا طوافِ عمرہ چھُ یہِ، ییٚمہِ ساتہٕ تُہۍ اَتہِ پٮ۪ٹھ سٹارٹ کٔرِو، ترٛٮ۪ن سفرن، ترٛٮ۪ن سفرن چھُ رمل کرٕنۍ۔ رمل مطلب کیٛاہ گوٚو؟ قدم تُلۍ تھاوٕنۍ لۄکٕٹۍ لۄکٕٹۍ، سیوٚدۍ سیوٚدۍ قدم، نزدیٖک نزدیٖک، مگر تیز تیز۔ آو سمجھ؟ یِتھ کٔنۍ چھُ پکُن۔ اللہ اکبر، اللہ اکبر، یا کینٛہہ پَرُن۔ اَتھ چھُ یِتھَے کٔنۍ پَکُن۔ ترٛٮ۪ن چھُ، اَتھ چھُ وجہ یہِ کہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم پنٛنٮ۪ن صحابن سۭتۍ آے، ہُمو دِژ پامہٕ، دوٚپُکھ، ہے، یِم ہا چھِ مدیٖنن کمزور کٔرمٕتۍ، یِمن چھِنہٕ کِہیٖنۍ۔ مُسلمانو کوٚر پننہِ قوتُک اظہار، رسول اللہ صلی اللہ علیہ وسلم فرموو، یِمن کٔرِو تُہۍ اذن۔ توٚرُو تۄہہِ فِکرِ؟ یہِ چھِ پتہٕ اللہ تعالیٰ ہس کانٛہہ ادا پسند یِوان، یِتھ کٔنۍ حضرت ہاجر، سۄ ٲس صفا تہٕ مروہ کھسان۔ اللہ تعالیٰ ہس آیہِ سۄ ادا تیٖژاہ پسند، یہِ آیہِ قیامتس تام حجُک حصہٕ بناونہٕ۔ اور تتہِ ٲس مٔنٛزۍ دوران حضرت ہاجرہ، وۄنۍ چھُ پوٗرٕ قیامتس تام ییٖتیٛاہ تہِ حٲج گژھن، مردن چھُ تتہِ تیز۔ اللہ تعالیٰ ہس آیہِ پسند، یہِ بنووُن دیٖنُک حصہٕ۔ یِتھے کٔنۍ چھُ یہِ رسول اللہ صلی اللہ علیہ وسلم صحابن فرموو، تُہۍ کٔرِو رمل۔ یعنی یِمن گژھِ مکہ کٮ۪ن قریشن پٮ۪ٹھ رعب پیوٚن کہِ مُسلمانس چھےٚ طاقت۔ اَسہِ چھُ پکُن یِتھ کٔنۍ۔ توٚرُو فِکرِ؟ اور اتھ سۭتۍ چھِ دعا تھاوٕنۍ جٲری۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چھُ یا یہِ پکُن یِتھ کٔنۍ۔ یہِ اضطباع چھُ کرُن ستوٕنی۔ اضطباع یعنی یہِ نرِ تٔلۍ تھاوُن، کھوورِس پھیٚکِس پٮ۪ٹھ تھاوُن، یہِ چھُ ستوٕنی چکرن۔ مگر ہُہ رمل یتھ چھِ ونان، یہِ چھُ ترٛٮ۪ن چکرن۔ روٗدا یاد؟ تہٕ یہِ چھُ کرُن شروع، یہِ چھُ کرُن سٹارٹ کتہِ پٮ۪ٹھ؟ حجرِ اسود پٮ۪ٹھ۔ اور یہِ چھُ پتہٕ اختتام کرُن۔ صرف چھُ رُکنِ یمانی پٮ۪ٹھ، رُکنِ یمانی چھُ تتھ کعبہٕ کِس دیوارس ونان یُس یمنس کُن چھُ پٮ۪وان۔ تہٕ امہِ پتہٕ چھُ حجرِ اسود۔ حجرِ اسودس رُکنِ یمانس درمیان چھُ پرُن ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ باقیس چھُو تُہۍ آزاد، تُہۍ قرآن پٔرۍتو، تُہۍ دعا پٔرۍتو، کیٛاہ تہِ پٔرِو تُہۍ، کم دعا پٔرِو تہِ ہیٚکِو تُہۍ پٔرِتھ۔ مگر اتھ منٛز چھُ پرُن ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ اور یِتھ کٔنۍ گژھِ سٔتمِس چکرس پٮ۪ٹھ گژھِ تُہُنٛد یہِ حظ طواف مُکمل۔ اتھ خٲطرٕ چھُ طہارت، وضو شرط۔ یِتھ کٔنۍ نٮ۪مازِ چھُنہ وضو ضروٗری، تِتھے کٔنۍ چھُ طوافس تہِ وضو ضروٗری۔ کیازِ طواف چھُ تحیۃ المسجد، تحیۃ الکعبہ، اتھ خٲطرٕ تہِ چھُ وضو ضروٗری۔ تہٕ یُس یہِ، ییٚمہِ ساتہٕ یِم ستھ شعوط چھِ ونان اتھ، ستھ چکر، یِمن اڑیو چھِ آسان تھٲومٕتۍ تِمن کِتابن منٛز لیکھِتھ، گوٚو پہلے چکر میں یہ دعا، دوسرے چکر میں یہ دعا۔ سُہ چھِ تِہنٛدی چکر، سُہ چھُنہٕ اورٕ۔ پانہٕ تہِ ہیٚکِو تُہۍ مُتعین کٔرِتھ، وَلہٕ سا بہٕ پَرٕ یہِ دعا، بہٕ پَرٕ یہِ وغیرہ وغیرہ۔ مگر مخصوٗص چھُنہٕ شریعتن کوٚرمُت کہِ گۄڈٕنِکِس گژھِ یہِ آسُن، دوٚیمِس گژھِ یہِ، ترٛیٚیمِس گژھِ یہِ آسُن۔ یہِ تۄہہِ میسر گژھِوٕ، ییٚمِچ تۄہہِ ضروٗرت محسوٗس گژھِ، تہِ مٔنٛگتو تُہۍ تَتٮ۪تھ۔ ستھ چکر کمپلیٖٹ کرنہٕ پتہٕ گژھِ تُہُنٛد طواف مگر یتھ کر ؤنِو تُہۍ طواف؟ ییٚلہِ تۄہہِ علمیت آسہِ، ییٚلہِ تۄہہِ پتہ آسہِ أسۍ کیٛاہ کرنہِ۔ ییٚتہِ ٲس حٲج بایا اکھ گٔمٕژ حجس، واپسی پٮ۪ٹھ پرٛژھُکھ تٔمِس، ہے موجی وَن سا، تَتہِ کیٛاہ کران؟ دوٚپنَس، تَتہِ کیٛاہ وَنَے بہٕ، تَتہِ کیٛاہ ٲسۍ تِم کران؟ دوٚپنَس، کیٛاہ ٲسۍ کران؟ دوٚپنَس، تِم ٲسۍ پَکان، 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 بیٚیہِ واتان توٚتُے، پَکان، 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 بیٚیہِ واتان توٚتُے، پَکان، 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 بیٚیہِ واتان توٚتُے۔ تٔمِس آسہِ نہٕ بِچٲرِس یہِ سَمجھٕے آمُت، یہِ فلسفہٕ کیٛاہ چھُ۔ تہٕ دَپان، پَکان، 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 بیٚیہِ واتان توٚتُے۔ یہِ چھُ شوطِ اول، شوطِ ثانی، دوٚیِم چکر، ترٛیٚیِم چکر، ژوٗرِم چکر، پوٗنٛژِم چکر۔ یہِ چھُ سانہِ عمرہُک تہٕ سانہِ حجُک حصہٕ۔ توٚروٕ تۄہہِ فِکرِ؟ اَتھ چھِ وَنان طواف۔ اَکھ طواف چھُ ستن چکرن ہُنٛد۔ کٔژَن؟ اور یہِ طواف مُکمل کرنہٕ پتہٕ اگر اَتھ منٛز موقعہٕ میوٗل حجرِ اسودس استلام کرُن، بہتر، اگر میوٗل نہٕ تہٕ اشارٕ چھُ کٲفی۔ آو سمجھ؟ ییٚمہِ ساتہٕ یہِ طواف گژھِ مُکمل، اَمہِ پتہٕ چھُ مقامِ ابراہیمس پتہٕ کنس زٕ رکٲژ پرنہِ۔ گۄڈٕنِچ منٛز قل یا ایھا الکافرون، دوٚیِمِس منٛز قل ھو اللہ احد۔ اگرے گوٚو توفیق تہٕ الحمدللہ تہِ، اگرے اتٮ۪تھ بنے نہٕ جاے، پریشان چھُنہٕ گژھُن، تیٚلہِ چھُ نیرُن امی پتھ، امی سایڈٕ چھُ پتھ کھسُن۔ ییٚتٮ۪تھ تہِ جاے میٖج، کٲنٛسہِ تکلیف دِنہٕ بغٲر، تتٮ۪تھ چھِ پرٕنۍ کٔژ رکٲژ؟ زٕ رکٲژ۔ اور امہِ پتہٕ کرُن دعا اللہ تعالیٰ ہس۔ دعا ہیٚکہِ واریاہس کالس تہِ کٔرِتھ، دعا ہیٚکہِ مۄختصر تہِ کٔرِتھ۔ امہِ پتہٕ اگر زمزم، زمزم کٔرِو نوش، زمزم نوش کرنہٕ پتہٕ چھُ کھسُن، زمزم نوش کرنہٕ پتہٕ چھُ کھسُن کوٚت؟ صفا پہاڑی پٮ۪ٹھ۔ وۄنۍ گژھِ تۄہہِ آسُن یہِ تصور کہِ صفا آسہِ پہاڑ، یِتھ کٔنۍ أسۍ پران چھِ کِتابن منٛز۔ وٕنکیٚنس چھُ صفا مسجد حرامس منٛز ژامُت۔ توٚروٕ تۄہہِ فِکرِ؟ البتہ چھُ سُہ تھزرس پٮ۪ٹھ۔ تتھ چھُ ground floor, first floor, second floor, third floor تہِ۔ یہِ چھُ صفا، ییٚلہِ پہاڑی پٮ۪ٹھ واتہِ اِنسان۔ یِم چھِ مقام ابراہیمس پتہٕ زٕ رکٲژ پران۔ مقام ابراہیم گوٚو یہِ کہِ یہِ۔ تۄہہِ وٕچھِو یہِ؟ یہِ گوٚو مقام ابراہیم۔ اَتھ چھُ یورٕ کنیُک یُس یہِ کوٗنہٕ چھُ، یِہوٚے گوٚو حجرِ اسود۔ تہٕ سفر چھُ ییٚتی پٮ۪ٹھ سٹارٹ کرُن۔ یہِ چھُنہ یورٕ کنُک یہِ۔ یہِ چھُ باب، یہِ گوٚو مقام حظ حجرِ اسود۔ ییٚتٮ۪تھ چھُ یہِ، یہِ چھُ مقام ابراہیم۔ یَتھ مقام ابراہیمس پتہٕ کنس چھِ، یہِ چھُنہ ییٚتٮ۪تھ مقام ابراہیم یِوان بوزنہٕ؟ آوٕ تۄہہِ؟ یہِ گوٚو ییٚتٮ۪تھ حجرِ اسود۔ تہٕ یہِ گوٚو مقام ابراہیم۔ ییٚتٮ۪تھ پٔرِو تُہۍ پتہٕ کنس یَتھ ایریاہس منٛز، ییٚتٮ۪تھ تہِ میلوٕ تۄہہِ جاے، یَتھ ایریاہس منٛز، یَتھ جایہِ تہِ میلہِ تۄہہِ گُنجٲیِش، اَتہِ ہیٚکِو تُہۍ۔ البتہ اَتہِ چھِ اَکھ چیٖز تھاوُن، نفسیٲتی طور چھُ روزُن مضبوٗط، نفسیٲتی طور۔ یعنی یہِ چھُنہٕ کھوژُن، ہے لُکھ ییٖتیٛاہ، بہٕ کیٛاہ کرٕ؟ کیٛازِ یُس کھوٗژ، سُہ چھُ گژھان کمزور۔ یہِ چھُ تھاوُن اطمینان کہِ یہِ چھُ امنُک گرٕ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ عبادتُک گرٕ، ییٚتہِ چھُ سارنٕے تحفظ حٲصِل، ییٚتہِ مارِ نہٕ کانٛہہ کٲنٛسہِ۔ توٚرُو تۄہہِ فِکرِ؟ یُس کانٛہہ قدم کٲنٛسہِ پیٚیہِ کھۄر، سُہ پیٚیہِ غلطی سۭتی، زٲنِتھ مٲنِتھ کَرِ نہٕ کینٛہہ۔ تُہۍ وٕچھِو، اَتہِ چھِ آسان مُختٔلِف قٕسمٕکۍ یہِ حظ یِم لوٗکھ، مُختٔلِف قٕسمٕکۍ۔ اچھا، اَتہِ چھِ خواتیٖن تہِ، اَتہِ چھِ مردن خاص طور احتیاط کَرُن کہِ مس گوٚژھ نہٕ گژھُن، ٹچ گوٚژھ نہٕ گژھُن، تِکیٛازِ یہِ چھُ حُرمتُک گرٕ۔ اللہ تعالیٰ ہن فرموو، "ومن یرد فیہ بالحاد بظلم نذقہ من عذاب الیم"۔ یُس اَتھ گرس منٛز الحادُک، ظُلمُک یا گۄنہُک ارادے یوت تہِ کرِ، بیٚیِس جایہِ چھُ غلط کٲم کرنہٕ پتہٕ اکھ گۄناہ یِوان لیکھنہٕ۔ ییٚتہِ چھِ ارادسٕے پٮ۪ٹھ عذابِ الیمٕچ دھمکی۔ گۄنہُک ارادٕ تہِ گژھِ نہٕ اَتہِ یُن۔ یِہوٚے وجہ چھُ کہِ لُکھ چھِ تمنا کران، أسۍ بیٚہمو کعبس منٛز، أسۍ پرو نٮ۪ماز، أکِس نٮ۪مازِ 1 لچھ ثواب۔ مگر حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، تۄہہِ چھُو بوٗزمُت عبداللہ بن عباس کۄس ہستی ٲس؟ ترجمان القرآن، رسول اللہ صلی اللہ علیہ وسلم صحابی، رشتہٕ دار تہِ، بابتھٕر، بلکہِ پیٚتٕر بوے، پیٚتٕر بوے، عباس سُنٛد فرزند عبداللہ ابن عباس رضی اللہ عنہ۔ عبداللہ ابن عباس ییٚمہِ ساتہٕ اَتہِ ٲسۍ، تِم ٲسۍ یہِ حظ یہِ، تِمو دوٚپ، بہٕ نہ سا روزٕ نہٕ مکہس منٛز کینٛہہ، کہِ اگرے شوٹھس کُنہِ ساتہٕ غلط گوٚو تہٕ زندگی ہٕنٛز عبادت گژھِ۔ لہذا تہٕ ترٛوو تِمو مکہ، تِم بیٖٹھۍ طائفس منٛز گٔژھِتھ۔ "ومن یرد فیہ بالحاد بظلم نذقہ من عذاب الیم"۔ یِم چھِ وٕنکیٚس پکان صفاہس کُن۔ توے چھُ پٮ۪ٹھ کَنہِ لیکھِتھ، "ان الصفا والمروۃ من شعائر اللہ"۔ تہٕ بہٕ چھُس وَنان حظ، اَتہِ چھُنہٕ گۄنہُک ارادٕ کرُن، اَتہِ چھُ خواتیٖنن نِش تہِ احتیاط کرُن۔ جسم گژھِ نہٕ مس گژھُن، اَتھٕ گژھِ نہٕ مس گژھُن، گۄنہُک گژھِ نہٕ ذہنس منٛز خیال تام تہِ یُن، تِکیازِ یہِ چھُ اکھ سُہ مرحلہٕ اکھ آسان یتھ منٛز انسان چھُ ہٮ۪کان پنٕنۍ گۄناہ معاف کرنٲوِتھ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، "من أتى هذا البيت فلم يرفث ولم يفسق رجع كيوم ولدته أمه"۔ یُس یتھ گرس آو، پتہٕ روٗد فسق و فجور، بیہوٗدٕ کلام نِش دوٗر، تہٕ اللہ تعالیٰ، یہِ کیٛاہ چھُ؟ صفا۔ یہِ چھِ صفا پہاڑی۔ یہِ وٕچھِو تُہۍ وارٕ۔ أکِس چھِنہ پٮ۪ٹھ کَنَس یہِ، یَتھ یہِ سبز لایٹ چھِ پٮ۪وان۔ یہِ چھِنہ یہِ، یہِ چھُ وٕنکٮ۪س صفا بنٛد شیٖشَس۔ ییٚتٮ۪تھ چھُ گژھُن کھڑا۔ ییٚمہِ ساتہٕ تُہۍ، یہِ چھِنہ یہِ صفا۔ اَتٮ۪تھ چھُ کَرُن کعبہَس کُن رُخ، اَتہِ چھُ پَرُن لا الہ الا اللہ، اللہ اکبر۔ اَمہِ پَتہٕ چھُ پَرُن لا الہ الا اللہ وحدہ، انجز وعدہ، نصر عبدہ، ہزم الاحزاب وحدہ۔ یَتھ برٛونٛٹھ کَنَس۔ پتہٕ چھُ نیرُن یِتھ کٔنۍ، یہِ چھُ پکان، یہِ چھُ مٔنٛزۍ کِنۍ یِمن معذوٗرن، بٮ۪مارن کُرسین پٮ۪ٹھ پکناوان۔ اور اتھ سۭتۍ چھِ یہِ، یِم لوٗکھ چھِ اورٕ یِوان مروا پٮ۪ٹھ، یِم چھِ گژھان صفا پٮ۪ٹھ کوٚت؟ مروا کُنتھ۔ یِم چھِ پکان صفا پٮ۪ٹھ مروا۔ اور أکہِ، یِم چھِ پکان صفا پٮ۪ٹھ مروا کُن۔ یہِ چھِ دوران دِتھ۔ یتھ چھِ پٮ۪ٹھۍ کِنۍ چھِنہ سبز لایٹ؟ چھَنہ پٮ۪ٹھۍ کِنۍ سبز لایٹ؟ أتھۍ سبزِ لایٹہِ منٛز چھُ مردن تیز پکُن۔ سبز لایٹ مۄکلہِ، پتہٕ چھُ یِمن آرام سۭتۍ پکُن۔ البتہ یِمن سبز لایٹن منٛز چھُنہٕ خواتیٖنن، یِمن چھُنہٕ تیز پکُن کینٛہہ، یہِ چھُ مردنٕے یوت۔ صفاہس پٮ۪ٹھ یُتھُے واتہِ، یہِ ہیٚکہِ اَمہِ ساتہٕ پٔرِتھ، "إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم"۔ ییٚکیٛاہ یِم چھِ مرد وٕنکیٚس دوران، کیازِ پٮ۪ٹھٕ چھِ سبز لایٹہٕ۔ مگر خواتیٖن دوران اَتہِ کیٛاہ چھُ؟ ہورٕ پکان خواتیٖن، یِم چھِ آرام سۭتۍ پکان۔ تہٕ یَتھ چھُ اَتٮ۪تھ کعبَس کُن کَرُن رۄخ، اَتہِ چھُ پَرُن لا الہ الا اللہ، لا الہ وحدہ، انجز وعدہ، نصر عبدہ، ہزم الاحزاب وحدہ، ترٛیٚیہِ پھِرِ۔ اور اَمہِ پَتہٕ ہیٚکِو تُہۍ بیٚیہِ کینٛہہ تہِ دُعا کٔرِتھ۔ نہ، اَتہِ چھُنہٕ۔ اَمہِ پَتہٕ ہیٚکِو تُہۍ نارمل پٲٹھۍ احرام تھٲوِتھ اَتہِ۔ اضطباع چھُ صرف طوافَس۔ منٛزٕ ہیٚکہِ زمزم ترٛیش تہِ چٮ۪تھ۔ یہِ چھُ پَکُن یُتھ۔ ییٚمہِ ساتہٕ تُہۍ صفا پٮ۪ٹھ نیٖرِو تہٕ بُتھِ وٲتِو دوٚیمِس پوینٹس، تَتھ چھِ وَنان مروا۔ إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر۔ رۄب فرمان، بے شک صفا تہٕ مروا چھِ اللہ تعالیٰ سٕنٛدیو شعائرو منٛز۔ یُس حج بیت اللہ کرِ یا عمرہ کرِ، فلا جناح عليه أن يطوف بهما۔ تِمن چھُنہٕ کانٛہہ حرج کہِ تِم کرن صفا تہٕ مرواہس درمیان سعی۔ اتہِ چھُ طوافُک لفظ گوٚمُت اتھ استعمال، مگر اتہِ چھُ مراد یِہوٚے سعی۔ یہِ سعی چھِ کرٕنۍ، یہِ چھُ بُتھِ مروا۔ یہِ چھِ پکان چھِنہ اوکُن، یہِ چھُ مروا۔ یُس یہِ بُتھِ چھُنہ یِوان، یہِ گوٚو مروا۔ گۄڈٕنِکِس پورس، دوٚیمِس پورس، ترٛیٚیمِس پورس، یتھ پورس تۄہہِ موقعہٕ میلہِ پننہِ سہوٗلیت مُطٲبِق، تتھ کٔرِو تُہۍ خواتیٖن تہِ سۭتۍ۔ تہٕ ییٚمہِ ساتہٕ صفا پٮ۪ٹھ نیٖرِو، اتہِ پٮ۪ٹھ مرواہس تام، یہِ گوٚو اکھ چکر، یہِ گوٚو اکھ۔ اور پتہٕ چھُ مروا پٮ۪ٹھ، مرواہس پٮ۪ٹھ چھُ بیٚیہِ کعبس کُن اتھٕ تھوٚد تُلِتھ پرُن لا الہ الا وحدہ، انجز وعدہ، نصر عبدہ، ہزم الاحزاب وحدہ، بیٚیہِ یہِ کینٛہہ دُعا تۄہہِ خۄش کرِ، تہِ چھُ پرُن۔ نیرُن چھُ بیٚیہِ کوٚت؟ واپس صفا۔ صفا پٮ۪ٹھ چھُ پتہٕ تتہِ تی بیٚیہِ پرُن تِم دُعا، بیٚیہِ نیرُن پتہٕ واپس مروا، مروا پٮ۪ٹھ بیٚیہِ صفس، صفا پٮ۪ٹھ مرواہس گوٚو اکھ چکر، مروا پٮ۪ٹھ صفس گوٚو دوٚیِم، پتہٕ گوٚو مرواہس تام ترٛیٚیِم، پتہٕ گوٚو صفس تام ژوٗرِم۔ یِتھے کٔنۍ اینڈُک سٔتِم کتٮ۪تھ گژھِ مُکمل؟ مرواہس پٮ۪ٹھ۔ یِم اہلِ تشیع چھِ، تِم چھِ ییٚتہِ پٮ۪ٹھ ہور، تتہِ پٮ۪ٹھ واپس اتھ اکوے مُجرا گنٛڈان۔ یعنی تِم چھِ پتہٕ 17 کران، یہِ حظ 17۔ اصلی کٔژ چھِ؟ ستھ۔ ییٚتہِ پٮ۪ٹھ ہوٚتامَتھ گوٚو اکھ، صفا پٮ۪ٹھ مروا تام گوٚو اکھ، مروا پٮ۪ٹھ صفا تام گوٚو زٕ۔ تہٕ یِتھٕ کٔنۍ گٔے ستھ۔ ییٚلہِ صفا پٮ۪ٹھ شروٗع کرِ، ختم کتہِ گژھِ؟ مرواہس پٮ۪ٹھ۔ مرواہس پٮ۪ٹھ ختم گژھنہٕ پتہٕ گوٚو ژےٚ عمرہٕکۍ تقاضہٕ مُکمل، صرف روٗد اکھ چیٖز باقی۔ سُہ کیٛاہ چیٖز چھُ؟ حلق یا قصر۔ حلق یا قصر۔ حلق تہِ چھُ، قصر تہِ چھُ۔ حلق کرن والٮ۪ن خٲطرٕ کوٚر رسول صلی اللہ علیہ وسلم ترٛیٚیہِ پھِرِ رحمتُک دُعا، اور قصر کرن والٮ۪ن خٲطرٕ کوٚرُکھ اکہِ پھِرِ۔ وۄنۍ تٔرِو تۄہہِ پانے فِکرِ، اَسہِ کٔژ رحمتٕچ ضرورت؟ ہاں؟ حلق گوٚو اَنٛد ہٮ۪تھ مَس کاسُن، اور قصر کیٛاہ گوٚو؟ کٹٲے یَتھ وَنان۔ خواتیٖنن کیٛاہ کٔرِو، حلق کِنہٕ قصر؟ ہاں؟ تِمن چھِ اکھ عٲن۔ اکھ۔ کیٛاہ وَنان؟ اکھ عٲن صرف۔ سورُے مَس کَرُن أکسٕے جایہِ جمع، پتہٕ ژَٹٕنۍ اکھ پور، اکھ عٲن، اکھ گنٛڈ۔ اوٚڑ مَس چھُ آسان ژوٚٹ آسان۔ ہاں؟ اوٚڑ چھُ آسان ژوٚٹ۔ بہرحال، کوٗشِش تی کَرٕنۍ۔ تقریٖباً ساروٕے منٛز گٔژھ یِنۍ رَژھا رَژھا۔ یا اکثر منٛز تہِ یی تہٕ سُہ تہِ چلہِ۔ تۄہہِ چھا پتہ یہِ کیٛازِ آوٕ تۄہہِ یہِ مٔنٛزۍ کِنۍ وٕنکیٚنس یہِ، یِم کیٛاہ چھِ کران یِم سٲنۍ رضاکاران؟ ہا؟ نہ، نہ، بہٕ چھُس وَنان یِم رضاکار چھِنہ وٕنکیٚنس یِم مٔنٛزۍ کِنۍ پکناوان کیٛاہ تامَتھ۔ تُہٕنٛز میزبٲنی، تُہٕنٛز ضیافت۔ اَمیُک مطلب چھُ، تَتہِ تہِ چھِ آسان پرٛٮ۪تھ جایہِ گاڑِ لٔگِتھ، تِم چھِ آسان بَتہٕ تقسیٖم کران۔ مگر یۄس کَتھ مےٚ چھِ تۄہہِ وَنٕنۍ، اگر تُہۍ کُنہِ ساتہٕ لاینہِ منٛز گٔژھِو کھڑا، مگر ادبہٕ سۭتۍ، تِکیٛازِ تَتہِ چھِ ڈِسپلن ساروی کھۄتہٕ زیادٕ کٲشُر حٲج خراب کران۔ اوترٕ چھُ ماہِ رمضانَس منٛز تہِ تی گوٚمُت۔ أکۍ چھِ رٔٹمٕتۍ پانٛژھ پانٛژھ ڈَبہٕ، پَتہٕ چھِ ترٛاوان ہُتہِ تہٕ أڑۍ۔ ییٚتٮ۪تھ، یہِ چھُ اَسہِ ناظِم مالیات ییٚتٮ۪تھ، دوٚپُن، یِمَن گوٚژھ کینٛہہ ضیافتہ تہِ آسٕنۍ۔ تہٕ الحمدللہ، أسۍ چھِ شُکُر گُزار جمعیتی قیادتٕکۍ، یِمَن ذِمہٕ دارَن ہٕنٛدۍ، یِمَن سانٮ۪ن حٲجَن ہُنٛد اعزاز، یِہُنٛد اِکرام، یِہٕنٛز ضیافت مدِ نظر روٗز۔ اللہ تعالیٰ کٔرِنۍ یِمَن برکت، یِمَن کٔرِنۍ زیادٕ کھۄتہٕ زیادٕ اللہ تعالیٰ عطا۔ اللہ تعالیٰ کٔرِنۍ یَتھ جماعتَس تقویت، یَتھ جماعتَس استحکام، ییٚمہِ کٮ۪ن قائدیٖنَن، علماہَن، خطباہَن، ممبرانَن، تۄہہِ کٔرِو اللہ تعالیٰ حفاظت، پرٛٮ۪تھ خٲرَس کٔرِو اُمیدوار اور پرٛٮ۪تھ شرٕ نِش بچٲیِو۔ تَتہِ کٔرِوا جمعیتَس خٲطرٕ دُعا کِنہٕ نہٕ؟ أسۍ پیٚموا یاد کِنہٕ نہٕ؟ ہاں؟ لہذا چھِ سٲنۍ درخواست، اَسہِ خٲطرٕ تہِ کٔرۍزیو، اَسہِ خٲطرٕ تہِ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِنو تُہٕنٛدۍ سٲری دُعا قبوٗل۔ تہٕ تَتہِ چھِ وِزِ وِزِ جایہِ جایہِ آسان یِم تقسیٖم کران، ڈِسپلن چھُ تھاوُن قٲیِم۔ تہٕ ییٖژ ہن ضوٚرَتھ چھِ تِژٕے ہن رَٹُن، باقٕے پَکُن برونٛٹھ۔ أڑۍ چھِ تھاوان ییٚتہِ پٮ۪ٹھ ہور تام بارہ رٔٹِتھ، پَتہٕ چھِ ژھٕنان تِم دٲرِتھ۔ تہِ چھُنہٕ کَرُن۔ ییٚمہِ ساتہٕ وۄنۍ تۄہہِ مروہ کمپلیٖٹ کوٚروٕ، اَمہِ پَتہٕ چھُ تۄہہِ مَس کاسُن۔ چاہے حلق کٔرِو یا مَس کٲسِو، اَمہِ خٲطرٕ چھُ تۄہہِ نٲیِدَس نِش گٔژھِو، پنٛنٮ۪ن بِلڈِنٛگَن منٛز آسِوٕ اِنتظام، یہِ چھُ تۄہہِ تامَتھ۔ یا ہُمَن تَتہِ چھِ آسان تِم باربر، حلاق چھِ آسان تَتہِ، سالوٗن چھِ آسان تَتہِ، تہٕ تِمَن نِش تہِ گٔژھِو، تِم تہِ چھِ کَران۔ یا پانَے آسِوٕ تۄہہِ کُنہِ جایہِ بِلڈِنٛگ منٛز تھوٚمُت اِنتظام، تہٕ بہرحال یہِ چھُ تۄہہِ پَنُن اَکھ اِنتظٲمی معاملہٕ۔ مردَن چھُ سورُے کاسُن، خواتیٖنَن چھِ اَکھ پور مَس سورُے جمع أکسٕے جایہِ کٔرِتھ، کینچی سۭتۍ ہیوٚن پٮ۪ٹھٕ ژٔٹِتھ۔ اور بہتر چھُ کہِ خاندار کَرِ پنٛنہِ خاندارنہِ پانَے یِتھَے کٔنۍ محرمُک تہٕ یِمَن پردَن یِم تقاضہٕ گژھن تھاوٕنۍ مدِ نظر۔ کٲشرِس چھُ پردُک روزان کمٕے پہن خیال، یہِ نہ پتھ کُن وٕچھمُت آسہِ۔ الحمدللہ، وۄنۍ گٔے دیٖن بیدٲری واریاہ، وۄنۍ چھُ الکل سلفیہ بنات، تتہِ چھِ بچی چھِ وٕنکیٚس جایہِ جایہِ تبلیغ کران۔ وۄنۍ گوٚو یہِ احساس، علمیت پھٲلے، وۄنۍ لٔج واریاہن پتہ۔ مگر برونٛٹھ ٲسۍ أسۍ تتہِ وٕچھان، ییٚلہِ بہٕ اکہِ دۄہن جبلِ نوٗرس پٮ۪ٹھ چھُس حٲجن ونان، ہے، اور کھسُن چھُنہٕ ضروٗری، امہِ کھۄتہٕ چھِ کعبس منٛز نماز پرٕنۍ ضروٗری۔ تُہۍ ما سا کٔرِو حج پنُن مُتاثر۔ اگرے کانٛہہ پہاڑ پٮ۪ٹھ ؤسۍ آو، کیٛاہ آو؟ تتہِ دِژ بڈگٲمِکۍ أکۍ حٲج نا کرٛٮ۪کھ زورٕ۔ أکِس ووٚنُن، دوٚپنس، ہے غنیا، میٲنۍ خاندارِنۍ چھے حوالہٕ۔ سُہ غنی کُس اوس؟ یہِ چھَنہٕ پتہ کینٛہہ۔ دوٚپُن، غنیا، میٲنۍ خاندارِنۍ چھے حوالہٕ، بہٕ کھسے پہاڑس، پتہٕ کُنہٕ بہٕ مرٕ اپٲری، مگر گژھ، خاندارِنۍ چھے میٲنۍ حوالہٕ۔ یہِ خاندارِنۍ چھَنہٕ یِتھ کٔنۍ کرٕنۍ حوالہٕ۔ اتھ چھُ پردُک، اتھ چھِ شرعی تقاضہٕ تہٕ محرم۔ وٕنکیٚنس چھِ واریاہ حکوٗمتہٕ دِوان نعرٕ، دپان، ہے، محرم نسا چھَنہٕ ضروٗرت۔ مگر اَسہِ چھُنہٕ یِمن نعرن کُن گژھُن، اَسہِ وٕچھ شریعت کیٛاہ چھُ۔ یہِ شریعت بدلہِ نہٕ قیامتس تام۔ یُس استطاعت آو ییٚتہِ، تَتہِ، ییٚتٮ۪س مردس خٲطرٕ مٲلی تہٕ استطاعت، صحت بدن چھِ لٲزمی حج بیت اللہ خٲطرٕ۔ اکھ خاتوٗن اگر مالدار آسہِ، مگر تٔمِس چھُنہٕ محرم دٔستیاب، سۄ چھے یی نہٕ صاحب استطاعت۔ سۄ چھے یی نہٕ صاحب استطاعت۔ تٔمِس چھُ تیٚلہِ حجی فرض، اگر نہٕ تٔمِس محرم چھُ سۭتۍ گژھنہٕ۔ لہذا اتھ پروپیگنڈس، میڈیا پروپیگنڈس، اتھ منٛز گژھِ نہٕ یُن کہِ ولہٕ وۄنۍ یِمو ترٛوو یَلہٕ تہٕ أسۍ گژھو۔ شرعی تقاضہٕ تہٕ ادب چھُ کہِ اکھ خاتوٗن گژھِ نہٕ اکہِ دۄہچہِ، اکہِ رٲتۍ کہِ سفرٕ علاوٕ محرم سٕنٛدِ بغٲر نیرٕنۍ۔ آوا سمجھ؟ امہِ پتہٕ گوٚو تُہُنٛد یہِ عمرہ مکمل، ییٚلہِ تۄہہِ مَس تہِ کوسوٕ، اَمہِ پتہٕ ہیٚکِو تُہۍ غسل کٔرِتھ پنٕنۍ لباس۔ اتھ حجس، یُس حج تُہۍ ییٚتہِ پٮ۪ٹھ کٔرِو، اتھ حجس چھِ ونان تمتع۔ کیٛاہ چھِ ونان؟ حجس کٔژ قٕسم چھِ؟ حجس چھِ ترٛےٚ قٕسم، حج افراد، حج قران تہٕ حج تمتع۔ یُس کٲشِر چھِ کران ییٚتہِ پٮ۪ٹھ گٔژھِتھ، اتھ حجس چھِ ونان حج تمتع۔ یِہوٚے حج چھُ ساروی کھۄتہٕ افضل۔ رسول اللہ صلی اللہ علیہ وسلم دیُت پانہٕ انجام حج قران، مگر فرمووُکھ، "لو استقبلت من امری ما استدبرت"، اگرے مےٚ بیٛاکھ موقعہٕ میلہِ، اگرے بہٕ بیٚیہِ حج بیت اللہ کرٕ، تیٚلہِ کرٕ نہٕ بہٕ یہِ کینٛہہ، بہٕ کرٕ حج تمتع۔ رسول اللہ صلی اللہ علیہ وسلم کرے افضل خٲطرٕ تمنا کِنہٕ مفضول خٲطرٕ؟ افضل خٲطرٕ۔ اور افضل، حج تمتع چھُ افضل۔ تمتع چھِ اتھ امہِ موٗجوٗب ونان تمتع کہِ اتھ منٛز چھُ عمرہس مستقل احرام، حجس چھُ مستقل احرام۔ امہِ درمیان چھُ ہٮ۪کان انسان پنُن لباس تہِ لٲگِتھ، پنٕنۍ باقی مصروفیات تہِ، یِم اوٚتام احرام کیو تقاضو مطٲبق بنٛد ٲسۍ، تِم چھِ گژھان یَلہٕ۔ اور اتھ منٛز چھُ خواتیٖنن ہٕنٛز قربت خاندارس خٲطرٕ، سۄ تہِ چھِ گژھان اتھ پیریڈس منٛز أمِس خٲطرٕ حلال۔ یِہوٚے وجہ چھُ کہِ اتھ پیوٚو ناو حج تمتع۔ ییٚلہِ یہِ تۄہہِ عمرہ کمپلیٖٹ کوٚروٕ، امہِ عمرہ پتہٕ چھِ تُہۍ پننِس لباسس منٛز ہیٚکِو تُہۍ برابر توٚتامتھ روٗزِتھ، یوٚتامتھ 8 ذی الحجہ یی۔ اگر تُہۍ اتھ درمیان مدینہ نِیِو، پتہٕ کوٚروٕ تۄہہِ بیٛاکھ عمرہ یا طائف گٔیوٕ تُہۍ، تتہِ پٮ۪ٹھ آیوٕ، تُہۍ ہیٚکِو کٔرِتھ۔ امہِ قٕسمُک عمرہ ہیٚکِو تُہۍ بیٚیہِ کٔرِتھ، بیٚیہِ سٕنٛدِ بدلہٕ تہِ ہیٚکِو کٔرِتھ، اتھ چھُنہٕ کٕہٕنۍ حرج۔ مگر یُس تِم قدمس قدمس پٮ۪ٹھ چھِ ذٔریعہٕ استعمال کٔرِتھ مسجد عائشہ گژھان، پتہٕ یِوان تتہِ پٮ۪ٹھ احرام گٔنڈِتھ، دۄہس کران ترٛےٚ ترٛےٚ عمرہ۔ اسہِ وُچھ اکھ حٲجا اکھ، تٔمِس اوس یُتُے پیوٗنٛت حلق کٔرِتھ۔ پتہٕ وُچھُس بیٚیہِ دۄہ نٮ۪صبس اوس حلق کٔرِتھ۔ اسہِ ووٚن تٔمِس کیٛاہ؟ دوٚپُن، یہِ حظ چھُس بہٕ اَکہِ دۄہ چھِ کران أسۍ اکھ عمرہ مسجد عائشہ پٮ۪ٹھ، أڑ ہن ژٹان، بیٚیہِ دۄہ چھِ بیٛاکھ کران تہٕ بیٚیہِ ہن، ترٛیٚیِمہِ دۄہ یِتھَے کٔنۍ رَس رَس مۄکلاوان۔ یہِ عمرہ چھُنہٕ صحیح۔ یہِ چھُ مکہ والٮ۪ن خٲطرٕ، بیٚیہِ مکہ کٮ۪ن مُقیٖمَن خٲطرٕ۔ تُہۍ چھِو گژھان کٔژَن تام دۄہَن خٲطرٕ۔ تۄہہِ چھُو میٖقٲتی عمرہ۔ چاہے تُہۍ گٔژھِو قرن المنازل طائف، یُس 80 کِلومیٖٹر تقریٖباً چھُ، یا یِیِو مدینہ پٮ۪ٹھ، تہٕ تُہۍ ہیٚکِو 8مہِ تٲریٖخ تام چھِو تُہۍ أتھۍ پوزیشن پٮ۪ٹھ۔ 8مہِ تٲریٖخ تام ہیٚکِو تُہۍ نٮ۪ماز پٔرِتھ۔ اَتہِ وَنہٕ بہٕ اَکھ کَتھ اَکھ، شاید ٲس نہٕ مےٚ وَنٕنۍ، مگر بہٕ وَنہٕ۔ سُہ چھُ یہِ کہِ 6، 7 تٲریٖخ یِم عزیٖزیَس منٛز حٲج چھِ آسان، تقریٖباً چھِ 5مہِ تٲریٖخ پَتہٕ بَسہٕ گژھان بنٛد، یِم کعبہ چھِ واتناوان۔ رش چھُ زیادٕ بَڑان اور یِم کٲشِرۍ حٲج چھِ آسان پان ماران۔ ہے، کعبس منٛز گٔے نٮ۪ماز ضایع، پتہٕ چھِ تِم پیدل پکان، یا پتہٕ چھِ تِم 50، 50، 60، 60 ریال کِراے دِتھ، مطلب، واتان، صُبحٲے چھِ نیران، پتہٕ کھۄفتنس تام روزان تٔتی فاقہٕ۔ بہٕ وَنو تۄہہِ، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم گٔے حجس، تِمو کوٚر طواف قدوم، تَمہِ پٮ۪ٹھ درٛاے تِم وادی بطحا، تِم بیٖٹھۍ تَتہِ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ باقی نٮ۪مازٕ لوکل مسجد منٛز ادا کران۔ تِم ٲسۍ نہٕ پرٛٮ۪تھ مسجد خٲطرٕ، پرٛٮ۪تھ نٮ۪مازِ خٲطرٕ مسجد حرام گژھان۔ اَسہِ چھُ کٔشیٖرِ پٮ۪ٹھ شوق آسان، ہے، اَسہِ کَتہِ میلہِ بیٛاکھ موقعہٕ؟ بیٛاکھ موقعہٕ کَتہِ میلہِ؟ اَکھ نٮ۪ماز چھِ 1 لَچھَس برابر۔ أسۍ چھِ اَمہِ موٗجوٗب اَمیُک اہتمام کران۔ 4-5 ؤری برونٛٹھ دیُت أکۍ سعودی عٲلمَن فتوٕ۔ دوٚپُن، پرٛٮ۪تھ نٮ۪ماز کعبَس منٛز پَرٕنۍ نسا چھَنہٕ مسنوٗن کینٛہہ۔ اَسہِ گوٚو تَمہِ ساتہٕ تعجب، أمۍ مُفتیَن کیٛاہ ووٚن یہِ؟ أمۍ کیٛاہ ووٚن یہِ پرٛٮ۪تھ نٮ۪ماز چھَنہٕ کعبَس منٛز پَرٕنۍ مسنوٗن؟ اَسہِ دوٚپ، أمۍ ما کٔر یِہوٚے ذٔریعہٕ حکوٗمت خۄش؟ عام طور چھِنہ أسۍ یِہوٚے نِوان۔ ییٚلہِ تَتہِ کانٛہہ مُفتی دی فتوٕ، أسۍ چھِ دَپان، یِم ہسا چھِ۔ تہٕ أسۍ چھِ تَتہِ یہِ کران کٲم، أسۍ چھِ دَپان، یِمو مُفتیو دیُت حکوٗمتَس خۄش کران کٲم۔ مگر ییٚمہِ ساتہٕ اَتھ فتوَس پٮ۪ٹھ زبردست غور آو کرنہٕ اور رسول اللہ صلی اللہ علیہ وسلم نِس حجس آو مطالعہ کرنہٕ، تَتہِ چھِنہٕ رسول اللہ صلی اللہ علیہ وسلم پرٛٮ۪تھ نٮ۪مازِ درٛامٕتۍ کعبہ۔ توٚرُو تۄہہِ فِکرِ؟ طواف قدوم پتہٕ چھِنہٕ رسول اللہ صلی اللہ علیہ وسلم پرٛٮ۪تھ نٮ۪مازِ درٛامٕتۍ کعبہ کینٛہہ۔ مگر تَمیُک مطلب چھُنہٕ بہٕ چھُس تۄہہِ وَنان تُہۍ نیٖرزیو نہٕ۔ یوٚتامَتھ تۄہہِ سہل تہٕ آسان گژھن کعبَس منٛز نٮ۪ماز پَرٕنۍ، تِم پٔرۍزیو۔ مگر یہِ 7، 8 تٲریٖخ ییٚلہِ لُکھ مِنہٕچ تیٲری چھِ کران، تَمہِ ساتہٕ مٲرۍزیو نہٕ پان تہٕ سختی پانَس پٮ۪ٹھ، نہ حظ، وۄنۍ چھُ اَسہِ ضروٗری واتُن۔ توٚرُو تۄہہِ فِکرِ؟ بیٚیہِ یہِ غلط فہمی دوٗر کَرٕنۍ کہِ اَسہِ کیٛاہ چھُ 8مہِ تٲریٖخ حجُک احرام کعبَس منٛز گنٛڈُن اور کعبَس چھُ طواف کَرُن، اَدٕ چھُ نیرُن مِنا۔ یہِ تہِ چھُنہٕ صحیح۔ رسول اللہ صلی اللہ علیہ وسلمو کٔر حجٕچ نیت، ووٚنُکھ تہِ صحابن باقین، ییٚتٮ۪تھ تِم پننہِ جایہِ ٹھٔہرِتھ آسن، پننہِ گرِ پٮ۪ٹھ چھِ کرٕنۍ، پننہِ ہوٹلہٕ پٮ۪ٹھ چھِ کرٕنۍ حجٕچ نیت۔ تمہِ دۄہ چھُ غسل کرُن، چوٗنٛکہِ تُہۍ چھِو حج تمتع وٲلۍ۔ پتہٕ چھُ لاگُن احرام، تِتھے کٔنۍ یِتھ کٔنۍ اسہِ اوٚتام ہوو، اور امہِ پتہٕ چھُ کرُن اللہ گاڑِ کھسنہٕ وِزِ، سنت چھِ یی، سوارِ کھسنہٕ وِزِ، اللہم لبیک حجۃ، اللہم لبیک حجۃ، اے اللہ، أسۍ چھِ حٲضِر چٲنِس دربارس منٛز حجہِ موٗجوٗب۔ یہِ کٔژمہِ تٲریٖخ؟ 8مہِ تٲریٖخ۔ مُمکِن چھُ 7مہِ تٲریٖخ تہِ ما کڑن تۄہہِ ژیٖرۍ راتھ کیُتھ۔ اتھ چھنہٕ لڑٲے لاگٕنۍ، یہِ چھُ سنت 8مہِ تٲریٖخ گژھُن۔ یہِ چھِ انتظامات، ییٚلہِ 40 لچھ، 30 لچھ، 50 لچھ، یہِ چھِ آسان پتہٕ ادارٕچ، گورنمنٹٕچ ذمہٕ دٲری ایکوموڈیٹ کرٕنۍ حٲج اور حفاظتہٕ سۭتۍ پننِس وقتس پٮ۪ٹھ واتناوٕنۍ۔ لہذا چاہے تِم 7مہِ کٔڑتن کالہٕ یا 8مہِ کٔڑتن صُبحٲے، مسنوٗن چھُ یومِ ترویہ چھِ ونان، 8 ذی الحجہ، امہِ دۄہ چھِ گژھان اعمالِ حج شروع۔ حجٕکۍ چھِ پانٛژھ دۄہ، 8م، 9م، 10م، 11م تہٕ 12م۔ اور اگر کانٛہہ یژھِ تاخر کرُن، سُہ ہیٚکہِ 13مہِ تہِ۔ بیٚیہِ تَتہِ چھُ 12مہِ گژھان حج مُکمل۔ 12مہِ چھُ گژھان حج مُکمل۔ 8مہِ تٲریٖخ چھِ وَنان یومِ ترویہ۔ اَتھ چھِ وَنان یومِ ترویہ اَمہِ موٗجوٗب کہِ اَمہِ دۄہَن ٲسۍ لوٗکھ پنٛنٮ۪ن اوٗنٹَن واریاہ ترٛیش تھاوان چاونٲوِتھ۔ اور پانَس خٲطرٕ ٲسۍ ترٛیشہِ ہُنٛد انتظام کران۔ کوٚت گژھنہٕ خٲطرٕ؟ مِنا تہٕ عرفات۔ مِنا چھُ مکہ پٮ۪ٹھ تقریباً 5 کِلوٗمیٖٹر، مگر عرفات چھُ تَتہِ پٮ۪ٹھ 8-10 کِلوٗمیٖٹر۔ ٹوٹل چھُ عرفات مکہ پٮ۪ٹھ 15 کِلوٗمیٖٹر۔ مگر عرفات چھُ ہِلن حظ، حرمہٕ نٮ۪بر، سُہ چھُ ہِلس منٛز پٮ۪وان۔ اور مِنا تہٕ یِم چیٖز چھِ، یِم چھِ حرمہٕ کٮ۪ن حدوٗدن منٛز۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ عمرہ کوٚروٕ نا تۄہہِ، تُہۍ ژایوٕ کعبس منٛز، تۄہہِ کوٚروٕ طواف، تۄہہِ کٔروٕ سعی، گوٚو کمپلیٖٹ۔ تِکیٛازِ تُہۍ ٲسِو ہِلہٕ پٮ۪ٹھ گٔمٕتۍ حرمس منٛز۔ تُہۍ ٲسِو گٔمٕتۍ ہِلہٕ پٮ۪ٹھ، ٲسِو گٔمٕتۍ تُہۍ حرمس منٛز۔ مگر حجس منٛز چھِو تُہۍ حرمس منٛز موجوٗد۔ تۄہہِ چھُ حجس منٛز نیرُن ہِلس کُن، سُہ گوٚو عرفات۔ توٚرُو تۄہہِ فِکرِ؟ 8مہِ تٲریٖخ کٔرِو تُہۍ سفرٕچ تیٲری، تُہۍ نیٖرِو مکہ، یہِ حظ مِنا۔ مِناہس منٛز چھِ اَمہِ دۄہن ظہر، ظہر کِس ٹایمس، عصر، عصر کِس ٹایمس، مغرب، مغرب کِس ٹایمس، عشاء، عشاء کِس ٹایمس پرٕنۍ۔ آوا سمجھ؟ یِم چھِ پننٮ۪ن وقتن پٮ۪ٹھ پرٕنۍ۔ اور یِم رباعی نماز چھِ، ظہر، عصر، عشاء، یِم چھِ پرٕنۍ قصر۔ کیٛاہ چھِ پرٕنۍ؟ پننِس وقتس تہٕ قصر۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم سنت۔ اگر یہِ کانٛہہ انسان ژیٖرۍ ووت، اتھ چھُنہٕ کانٛہہ حرج، تِکیٛازِ یہِ چھُ سورُے سنت۔ توٚروٕ تۄہہِ فِکرِ؟ تہٕ امہِ دۄہن چھُ پوٗرٕ دۄہس لبیک روزُن پرنہِ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ مسجد خیف یۄس مِناہس چھِ، جمراتس قریب، اگر تُہۍ تتھ منٛز ہیٚکِو نماز پٔرِتھ باجماعت، الحمدللہ۔ اگر ہیٚکِو نہٕ پٔرِتھ، پننٮ۪ن خٲمن منٛز یُس ایریا یی نمازن خٲطرٕ متعین کرنہٕ، اور تتہِ کِسٕے لوکل امامس پتہٕ، کانٛہہ حرج چھُنہٕ۔ تتہِ لاگنو تۄہہِ واریاہ لڑٲے۔ ہے، ییٚتہِ حظ چھِ ژور ژور رکٲژ پرنہِ، ییٚتہِ حظ چھِ یِتھ کٔنۍ پران ٹایمس۔ تِمن چیٖزن منٛز سٔنۍزیو نہٕ، تِمن منٛز چھُنہٕ گژھُن۔ اَسہِ چھُ سنتس پٮ۪ٹھ عمل کرٕنۍ۔ سون امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اَسہِ چھِ تِہنٛز پیروی کرٕنۍ۔ اَسہِ چھَنہٕ اُمتین ہٕنٛز پیروی کرٕنۍ۔ حج چھُ اَسہِ کرُن کٔمۍ سٕنٛدِ طرفہٕ؟ کٔمۍ سٕنٛدِ طریٖقہٕ مُطابق؟ ییٚمۍ فرموو، "خذوا عنی مناسککم"، مےٚ نِش رٔٹِو تُہۍ حجٕکۍ طریٖقہٕ۔ تِم ٲسۍ حضرت محمد عربی صلی اللہ علیہ وسلم، تِمٕے چھِ معصوم۔ تِمنٕے پٮ۪ٹھ سپدیو وحی نٲزِل اور اَسہِ تِہنٛزٕے اقتدا تہٕ اتباع کرنُک آمُت حُکم دِنہٕ۔ 8 تٲریٖخ چھُ اَسہِ گُزارُن کَتہِ؟ مِناہَس منٛز۔ مُمکِن چھُ خۄفتن نٮ۪ماز پٔرِتھ یِن تۄہہِ معلم، کھٔسِو حظ گاڑٮ۪ن، أسۍ حظ نیرو عرفات، عرفات۔ اگر یِتھ کٔنۍ گژھِ، کانٛہہ حرج چھُنہٕ، کھسُن گاڑٮ۪ن، واتُن عرفات۔ یا اگر صُبحٲے تہِ نِنو فجر نٮ۪ماز پٔرِتھ، تہٕ اَصلی چھُ طلوع فجر برونٛہہ برونٛہہ اَتہِ پٮ۪ٹھ نیرُن عرفات۔ تہٕ اَمہِ دۄہن چھُ 10 ذی الحجہ، یُس 9 ذی الحجہ، یہِ چھُ اَمہِ حجُک ساروی کھۄتہٕ عظیٖم دۄہ۔ یہِ چھُ وقوف عرفات چھُ اہم دۄہ۔ یوم العشر چھُ یوم النحر، یوم القر، یہِ چھُ یوم الحج الاکبر۔ مگر یُس وقوف عرفات چھُ، اَتہِ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ کہِ پرٛٮ۪تھ چیٖزَس، پرٛٮ۪تھ عبادتَس چھِ پَنٕنۍ ارکان، پَنٕنۍ واجبات۔ حجَس چھِ پَنٕنۍ ارکان۔ حجس چھِ ژور رُکُن۔ کٔژ چھِس رُکُن؟ ژور رُکُن۔ اکھ گوٚو احرام، دوٚیِم گوٚو وقوف عرفات، ترٛیٚیِم گوٚو طواف زیارت، ژوٗرِم گوٚو صفا مروہ۔ کٔژ گٔے؟ اگر کٲنٛسہِ یِمو منٛز کانٛہہ پیوٚو، حج مۄکلیو۔ اور یِمو ارکانو منٛز چھُ ساروی کھۄتہٕ اہم رُکُن وقوف عرفات۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، الحج عرفہ۔ کیٛاہ فرمو؟ الحج عرفہ۔ حج چھُ عرفاتُک ناو، وقوف عرفاتُک ناو۔ حج چھُ وقوف عرفات۔ یہِ چھُ عرفاتُک مٲدان ییٚتٮ۪تھ۔ یہِ گوٚو عرفات۔ یہِ چھِ بدایت عرفات چھےٚ پٮ۪ٹھ، عرفات سٹارٹس here. اَتہِ چھِ کوٗشِش کَرٕنۍ، اَمہِ اَندَر چھُ پٮ۪وان ییٚتٮ۪تھ پَتہٕ تۄہہِ پَتہٕ نِشان آسِوٕ، ٹٮ۪نٛٹ آسِوٕ، اَتہِ چھُ گژھُن۔ یِم واتناونو تۄہہِ 8 بَجہِ، 9 بَجہِ برونٛٹھ یا رٲتۍ لے، مگر تۄہہِ چھُنہٕ وقوف عرفات گژھان سٹارٹ، سُہ چھُ گژھان زوالہٕ پَتہٕ۔ سُہ چھُ ظہر نٮ۪مازِ پَتہٕ گژھان۔ ظہر تہٕ عصر چھِ پَرٕنۍ۔ اگر مسجد نمرس منٛز میوٗل موقعہٕ، تہٕ تیٚلہِ چھِ تٔتی پَرٕنۍ۔ أسۍ چھِ صدر محترم جمعیت اہل حدیث جموں کشمیر فضیلت الشیخ غلام محمد بٹ المدنی حفظہ اللہ یتھ تربیتی پروگرامس منٛز خیر مقدم کران۔ مفتی اعظم تہِ چھِ یِمن سۭتۍ۔ یِہُنٛد یُن ٲسِن اَسہِ خٲطرٕ باعث خیر و برکت۔ أسۍ چھِ یِمن اہلاً و سہلاً و مرحبا ونان۔ یُس یہِ عرفُک دۄہ چھُ، یہِ چھُ ساروی کھۄتہٕ اہم دۄہ امہِ لحاظہٕ کہِ امہِ دۄہ چھُ اللہ تعالیٰ ملٲیکن فخر کران، وٕچھِو سا میٲنۍ بندٕ کتہِ کتہِ پٮ۪ٹھ آے اور کیٛاہ چھِ یِم ژھانٛڈان وۄنۍ مےٚ نِش۔ یہِ چھُ سُہ دۄہ، فرمو رسول اکرم صلی اللہ علیہ وسلم، امہِ دۄہن چھُ ابلیس ساروی کھۄتہٕ زیادٕ رسوا گژھان، تِکیازِ اللہ تعالیٰ چھُ تیٖتٮ۪ن پننٮ۪ن بندن از نار جہنم آزاد کران۔ اللہ تعالیٰ بٔنِن اَسہِ تۄہہِ تِموٕے خۄش نصیٖبو۔ امہِ دۄہ چھِ یِوان بے شمار بندٕ جہنم کہِ نارٕ نِش آزاد کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، خیر الدعاء دعاء یوم عرفہ۔ دعاو منٛز چھُ ساروی کھۄتہٕ افضل دعا عرفہٕکہِ دۄہُک دعا۔ وخیر ما قلته انا والنبیون قبلی لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد یحیی و یمیت بیدہ الخیر وہو علی کل شیء قدیر۔ فرمان چھِ مےٚ تہٕ مےٚ برونٛہہ یِم پیغمبر آے، تِہُنٛد ساروی کھۄتہٕ افضل تریٖن دعا چھُ اوسمُت عرفات کِس مٲدانس منٛز یِہوٚے، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد، یحیی و یمیت بیدہ الخیر وہو علی کل شیء قدیر۔ یہِ چھُ سورُے توحیٖد۔ چھا توحیٖد کِنہٕ نہٕ؟ یہِ چھُ سورُے توحیٖد۔ ہوٚتہِ پوٚر لبیک اللہم لبیک، سُہ تہِ توحیٖد۔ عمر فاروقن ووٚن، یا حجر، انک حجر لا تضر ولا تنفع، سُہ تہِ چھُ توحیٖد۔ مِنا پکان پکان لبیک پرُن، یہِ تہِ چھُ توحیٖد۔ عرفات کِس مٲدانس منٛز کھڑا گژھُن، یہِ تہِ چھُ توحیٖد۔ یہِ عرفات کِس مٲدانس منٛز کھڑا گژھُن چھُ مُسلمانن عرفات ٲخرت کِس محشر کِس مٲدانس منٛز کھڑا گژھُن یاد پاوان۔ تور چھُ گژھان کفنہٕ لٲگِتھ، یور چھُ گژھان احرام لٲگِتھ۔ یہِ احرام ییٚتٮ۪تھ بادشاہن چھِ پنٕنۍ تاج پٮ۪وان والٕنۍ، امیٖرن چھُ پنُن لباس پٮ۪وان والُن، غریٖبن تہِ چھِ پننہِ یِم غریٖب لباس آسہِ سُہ تہِ پٮ۪وان والُن۔ اللہ تعالیٰ چھُ أکِس سفید ژادرِ تہٕ تہبدس منٛز یِمن ملبوٗس کران یہِ پیغام دِنہٕ خٲطرٕ، کلکم من آدم و آدم من تراب۔ سٲری چھِو آدمہٕ سٕنٛدۍ اولاد۔ آز چھِنہٕ ییٚتہِ عرب تہٕ عجم، أمیٖر تہٕ غریٖب، حٲکِم تہٕ محکوٗم۔ تُہۍ چھِو سٲری بنو آدم اور آدم آو میٚژِ پٲدٕ کرنہٕ۔ یہِ وقوف عرفات چھُ مساواتُک درس دِوان۔ یہِ وقوف عرفات چھُ صبرُک درس دِوان۔ یہِ وقوف عرفات چھُ توحیٖدُک درس دِوان۔ یہِ وقوف عرفات چھُ ذِکرِ الٰہیُک درس دِوان۔ اَتہِ چھُ گژھان ظہر تہٕ عصر نماز أکِس بانگہِ تہٕ دۄن تکبیٖرن سۭتۍ۔ ظہر کہِ وقتہٕ زٕ زٕ رکٲژ، زٕ زٕ رکٲژ۔ اور امہِ پتہٕ چھُ آسان اتہِ خطبہٕ، یُس دِوان چھُ امام عرفات۔ چھُ خطبہٕ، یہِ چھُ بوزُن۔ اور ٹینٹن چھِ واتان آواز۔ اور امہِ پتہٕ ہیٚکہِ کانٛہہ لوکل اگر عٲلم آسہِ، یہِ ہیٚکہِ پننِس خٲمس منٛز ؤنِتھ یِمن، یا اگر کٲنٛسہِ نیٹ آسہِ، سُہ ہیٚکہِ نیٹس پٮ۪ٹھ تہِ بوٗزِتھ، کٲنٛسہِ تتہِ آسہِ ٹی وی تہِ، تتھ پٮ۪ٹھ تہِ ہٮ۪کن یِم خطبہٕ بوٗزِتھ اور پتہٕ ہیٚکہِ سُہ تمیُک شرح کٔرِتھ تِمن تعلیٖمات۔ مگر وقوف عرف، یہِ ظہر نماز تہٕ عصر نماز یۄس ظہر کہِ وقتی پرنہٕ۔ واریاہ چھِ تتہِ تہِ ونان، نہ حظ، أسۍ پرو ژور ژور رکٲژ اور أسۍ پرو پننہِ پننہِ وقتہٕ۔ یِمن چھِ ونان لوٗکھ، ہے، ییٚتہِ ہا پوٚر رسول صلی اللہ علیہ وسلم زٕ زٕ رکٲژ۔ دپان چھِ، ادٕ تِم آے ییٚتہِ پٮ۪ٹھ، أسۍ چھِ سفرس۔ أسۍ چھِ ییٚتہِ مُقیٖم، ہُم ٲسۍ سفرس، یِم آیہِ مدیٖنہ پٮ۪ٹھ۔ أسۍ چھِ مکہس منٛز، أسۍ پرو پوٗرٕ۔ یِم مدیٖنہ پٮ۪ٹھ آے، تِم پرن قصر، اور یِم کٔشیٖرِ پٮ۪ٹھ آے، تِم پرن پوٗرٕ۔ یہِ کُس منطق چھُ؟ یہِ کُس لاجِک چھُ؟ اور اُمتس چھُ آمُت وننہٕ، "لِتَأْخُذُوا عَنِّي مَنَاسِكَكُمْ"۔ حجٕچ نماز تہِ چھِ حج کیو نسخو منٛز۔ امیُک قصر تہِ چھُ حج کیو نسخو منٛز۔ امیُک جمع تہِ چھُ حج کیو نسخو منٛز۔ اتہِ چھُ اَسہِ تِتھے کٔنۍ کرُن، یِتھ کٔنۍ کوٚر عملو حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ لڑایہِ چھنہٕ کرنہِ کینٛہہ، پننِس وقتس منٛز چھِ ظہر تہٕ عصر ظہر کہِ وقتہٕ پرٕنۍ، اور امہِ پتنُک وقت چھُ خٲلص کرُن دعاہن خٲطرٕ۔ امہِ دُہُک دعا چھُ ساروی کھۄتہٕ اہم۔ رُبَّ، اتہِ چھِ تہِ اتھ۔ رُبَّ أَشْعَثَ أَغْبَرَ يَمُدُّ يَدَيْهِ إِلَى السَّمَاءِ يَقُولُ يَا رَبِّ يَا رَبِّ وَمَطْعَمُهُ حَرَامٌ وَمَلْبَسُهُ حَرَامٌ وَغُذِيَ بِالْحَرَامِ فَأَنَّىٰ يُسْتَجَابُ لَهُ۔ اتہِ آسن سٲری کران، رۄبا، رۄبا، میون آلو بوز تہٕ، میون ندا بوز تہٕ، میون دعا بوز تہٕ۔ احادیثن منٛز چھُ آمُت، کۭتیاہ آسن تِم، یِم پراگندہ آسن، وۄڈٕ نٔنی، گۄڈٕ نٔنی آمٕتۍ، یِم آسن گردِس آلوٗد، مگر ییٚلہِ یِم رۄبس آسن ونان، رۄبا، رۄبا، مگر اورٕ آسہِ یِوان ندا، أَنَّىٰ يُسْتَجَابُ لَكَ۔ چٲنِس دعاہس کتہِ گژھِ اجابت؟ چون دعا گژھِ نہٕ قبوٗل کینٛہہ۔ کیازِ؟ چون کھٮ۪ن حرام، چون چٮ۪ن حرام، چون لباس حرام، چانٮ۪ن رگن منٛز دورن وول خوٗن حرام۔ فَأَنَّىٰ يُسْتَجَابُ لَهُ۔ ژےٚ کتہِ گژھی قبوٗلیت؟ قبوٗلیت خٲطرٕ چھِ پاک دامنی، پاک مال تہٕ حلال رزق ضروٗرت۔ لہذا مسلمانو، امیُک تھٲیزیو خیال۔ یہِ وقوف عرفات کٔرزیو نہٕ ضایع۔ اتھ منٛز چھُنہٕ جبل رحمتس کھسُن لٲزم کینٛہہ۔ اگر وٲتِو تہٕ الحمدللہ، تتٮ۪تھ منٛگِو دعا تہٕ ٹھیٖک، مگر وٕنکٮ۪ن چھِ یتھ بیرِ، یہِ وٕنکٮ۪ن کِس یتھ گرمس 42، تمہِ ساتہٕ آسہِ 45، مگر تتہِ چھُ الحمدللہ واریاہ آمُت انتظام تھاونہٕ۔ یہِ حظ سردی ہُنٛد تہِ کوٗلر، آب تہِ چھُ یِوان تتہِ چھکنہٕ، لہذا گژھِ نہٕ بامبرُن زیادٕ کینٛہہ۔ یہِ چھُ صبرُک اکھ دۄہ۔ ییٚلہِ أسۍ 45 ڈگری گرمس بامبرو، تیٚلہِ کیٛاہ کرو تِمن ٲخرت چٮ۪ن سختین؟ لہذا امہِ گرمہٕ سۭتۍ چھُ یہِ سبق رٹُن کہِ تمہِ دزنہِ نارٕ نِش چھِ پننہِ بچنٕچ سبیٖل کرٕنۍ۔ رۄبس چھُ منٛگہٕ منٛگ کرُن، رۄبس چھُ مغفرت ژھانڈُن، رۄبس چھُ ودِ ودِ منٛگُن، رۄبس چھُ آہ زٲری کٔرِتھ منٛگُن، رۄبس چھُ گِریہ زٲری کٔرِتھ منٛگُن، رۄبس چھُ کھڑا منٛگُن، رۄبس چھُ بِہِتھ منٛگُن، رۄبس چھُ پرٛٮ۪تھ حالس منٛز منٛگُن۔ اور یہِ غروٗبِ آفتابس تام چھِ یہِ منٛگہٕ منٛگ جٲری تھاوٕنۍ۔ اَمی موٗجوٗب چھُس بہٕ وَنان، ییٚمہِ ساتہٕ تۄہہِ معلم رٲتلی وَنہِ، کٔرِو آرام۔ صُبحٲے وَنہِ 8 بجہِ، ترٛٲیِو آرام۔ تۄہہِ گژھِ جسمس راحت واتٕنۍ۔ غذا آسن انواع اقسام، کھیٚیِو، کٔرِو تناوُل، مشروٗبات چیٚیِو زیادٕ، لِکوِڈس چیٚیِو زیادٕ، تاکہِ سن سٹروک نِش بٔچِو، گرمی ہٕنٛز شدت نِش بٔچِو، باقیو مُصیبتو تہٕ غمو تکلیٖفو نِش بٔچِو۔ ترٛیش تھٲوِو سۭتۍ، چھاتہٕ تھٲوِو سۭتۍ، ترٛیشہِ بوتل تھٲوِو سۭتۍ، جوٗس تھٲوِو سۭتۍ، یِم چیٖز کٔرِو زیادٕ استعمال۔ اور اتہِ مہ بٔنِو بخیٖل۔ اتہِ مہ لٲگِو ترٛیشہِ بوتلہِ حساب۔ یہِ چھِ 3 ریالن ہٕنٛز، 3 ضربے 23، 50، یہِ کوٗتاہ گوٚو؟ ہتس چٮ۪ما وۄنۍ ترٛیش؟ یہِ چھِ افضل جاے۔ اتہِ اگر تُہُنٛد مال گژھِ خرٕچ، یہِ چھِ ساروی کھۄتہٕ افضل جاے۔ اتہِ اگر تُہۍ ایثار تہِ کٔرِو، تُہۍ تِمن تہِ چیٚیِو یِمن نہٕ چٮ۪نٕچ طاقت آسہِ۔ تُہۍ تِمن تہِ دِیِو لباس یِمن نہٕ لباسٕچ طاقت آسہِ۔ تُہۍ تِمن کٔرِو سوٲرۍ فراہم یِمن نہٕ سوارِ کھسنُک طاقت آسہِ۔ یہِ چھِ یہِ نیکی، یہِ چھِ ایثار، یہِ چھِ فرمانبردٲری، یہِ چھُ اتٮ۪تھ رۄب سُنٛد قرب ژھانڈُن۔ لہذا غروٗبِ آفتابس تام چھُ عرفات کِس مٲدانس منٛز روزُن وٲجِب۔ عرفاتس منٛز ٹھہرُن چھُ رُکُن، مگر غروٗبِ آفتابس تام أتۍ روزُن چھُ واجب۔ یُس انسان برونٛہہ نیرِ، تٔمِس چھُ واجب پٮ۪وان، تٔمِس چھُ دم کھسان۔ لہذا چھُ روزُن لٲزمی طور اتہِ کر؟ غروٗبِ آفتابس۔ مگر غروٗبِ آفتاب سپدِتھ چھَنہٕ لاگٕنۍ شام نٮ۪ماز پرٕنۍ، خۄفتہ نٮ۪ماز پرٕنۍ، نہ۔ شام نٮ۪ماز، خۄفتہ نٮ۪ماز ہُنٛد ٹایم چھُ کتہِ؟ مزدلفہ۔ فَإِذَا أَفَضْتُم مِّنْ عَرَفَاتٍ فَاذْكُرُوا اللَّهَ عِندَ الْمَشْعَرِ الْحَرَامِ۔ ییٚلہِ تُہۍ عرفات پٮ۪ٹھ واپس پھیٖرِو، یہِ چھُ غروٗبِ آفتاب پتہٕ نیرُن۔ تُہۍ پیدل نیٖرِو، تُہۍ گاڑٮ۪ن پٮ۪ٹھ نیٖرِو، تُہۍ یِتھ کٔنۍ نیٖرِو، تِتھ کٔنۍ نیٖرِو، مگر اتھ چھُ ورد تھاوُن جٲری، اتھ چھُ لبیک تھاوُن جٲری، اتھ چھُ توبہٕ استغفار تھاوُن کثرت سۭتۍ جٲری۔ اور اَژُن چھُ وادی مزدلفہ آسان۔ ییٚتٮ۪تھ اطمینان سۭتۍ جاے میلہِ، تَتٮ۪تھ، اور ییٚتٮ۪تھ واتہِ تَتہِ گۄڈٕ چھُ باوضوٗ سپدِتھ شام تہٕ خۄفتن اَکہِ بانگہِ تہٕ دۄیو تکبیٖرو سۭتۍ ادا کرُن۔ خۄفتن چھِ زٕ رکٲژ پرنہِ۔ یہِ نہٕ لگکھ اَتہِ باقین لُکن ہٕنٛدٮ۪ن فتوَن پٮ۪ٹھ۔ نہ حظ، شام پرو أسۍ وتی، خۄفتن پرو مزدلفہ وٲتِتھ، پتہٕ پرو ژور رکٲژ۔ یہِ قصہٕ چھُنہٕ صحیح کینٛہہ۔ ییٚمہِ ساتہٕ وٲتِو مزدلفہس منٛز چھِ گۄڈٕنِچ کٲم یِم زٕ رکٲژ پرنہِ۔ لُکھ چھِ وٕچھان تتہِ، ساروی کھۄتہٕ گۄڈٕ لاگان چھِ تِم رمی جمرات خٲطرٕ تِم سیٚکہٕ پھٔلۍ جمع کرٕنۍ۔ یہِ چھِ پٔتِم کٲم، یہِ چھِ صُبحٕچ کٲم، یہِ چھِ راتہٕ کہِ ٲخری پہرٕچ کٲم۔ اَمہِ ساتہٕ چھِ گۄڈٕنِچ عمل، اَمہِ ساتہٕ چھِ شام تہٕ خۄفتن اکھ بانگ تہٕ زٕ تکبیٖر۔ اَتھ سۭتۍ پَرُن، ییٚتٮ۪تھ میلیو تۄہہِ جاے، تٔتھی کٔرِو پَنٕنۍ جماعت۔ اگر تۄہہِ بٔڑ جماعت میج، پٔرۍتو تَتھ سۭتۍ۔ اگر میج نہٕ، پٔرِو تُہۍ پَنٕنۍ جماعت کٔرِو اور پٔرِو تُہۍ تَتٮ۪تھ نٮ۪ماز۔ اور یہِ نٮ۪ماز کرنہٕ پَتہٕ اگر کینٛہہ تناوُل تہِ کٔرِو اور تَمہِ پَتہٕ کٔرِو آرام، یہِ چھِ آرامٕچ راتھ۔ تِکیٛازِ یِنہٕ وول دۄہ چھُ واریاہ کامہِ انجام دِنہٕ وول دۄہ۔ تَمہِ خٲطرٕ گژھِ راتَس آرام میلُن۔ أڑۍ چھِ اَتہِ واتان، 10 مِنٹَن بیٚہان تہٕ وۄتھان تہٕ نیران۔ یہِ چھُنہٕ کَرُن۔ اَتہِ گژھِ راتُک ٲخری پَہر تِمَن لُکَن تہِ حٲصِل گژھُن، یِمَن بٕجہِ، مطلب بٔڑۍ افراد، کمزور افراد، بٮ۪مار افراد، لۄکٕٹۍ بچہِ سۭتۍ آسان، کیٛازِ تِمَن چھُ طلوع فجر برونٛہہ نیرنُک اجازت۔ اور تِمَن سۭتۍ چھُ تِمَن افرادَن تہِ نیرنُک اجازت، یِم تِہنٛدٮ۪ن معاملاتَن ہٕنٛدۍ نگران آسان۔ تِم ہٮ۪کَن نیٖرِتھ۔ یا یِمَن مکہ ڈیوٹی آسہِ، تِم تہِ ہٮ۪کَن نیٖرِتھ۔ مگر عام لُکَن چھُ فجرَس تام روزُن واجب۔ فجرَس تام روزُن واجب۔ اگر یہِ واجب تٔمِس پیوٚو، أمِس چھُ دم کھسان۔ دم گوٚو نہٕ پیٖر صٲبُن دم کینٛہہ۔ دم گوٚو مِناہَس منٛز اکھ کٹھ ذبح کٔرِتھ تتہِ کٮ۪ن فقراہن کھیاوُن۔ یہِ چھُ سُہ دم۔ نتہٕ ؤنِو مُفتی صٲبس اتھ کرناوو دم۔ نہ، یہِ چھُ دم، یہِ چھُ کٹھ کرُن ذبح۔ یہِ چھُ تتہِ کٮ۪ن غربان فقراہن پٮ۪ٹھ کرُن۔ مےٚ ؤنۍ تۄہہِ زٕ واجب آیہِ ییٚتٮ۪تھ۔ عرفاتس منٛز چھُنہٕ غروب آفتاب برونٛہہ نیرُن، مزدلفہ پٮ۪ٹھ چھُنہٕ طلوع فجر برونٛہہ نیرُن۔ اتہِ چھِ راتھ گُزارٕنۍ، فجر پرٕنۍ، اور تمہِ پتہٕ اگر مشعر حرامس پٮ۪ٹھ انسان کھڑا گژھِ، واریاہس کالس کرِ تتہِ دعا، استغفار، تہٕ یہِ چھُ مطلوب۔ اور اگر یہِ ممکن سپدیو نہٕ، وتہِ پکان پکان تہِ کرِ یہِ دعا۔ یِم بٮ۪مار آسن، یِمن خواتین آسن، یِمن لۄکٕٹۍ بچہِ آسن سۭتۍ، تِہنٛدۍ سرپرست ہٮ۪کن رٲتۍ کِس ٲخری پہرس تہِ مِنا پٮ۪ٹھ، مزدلفہ پٮ۪ٹھ مِنا کُن نیٖرِتھ۔ مِناہس منٛز چھِ گژھان طلوع فجر پتہٕ، بلکہِ شروٗق شمس، آفتاب طلوع گژھنہٕ پتہٕ۔ کیٛاہ حظ مفتی صٲب؟ طلوع آفتاب پتہٕ چھِ گژھان رمی جمرات شروٗع۔ یہِ چھِ 10ہمہِ تٲریٖخ۔ نو مۄکلیو تۄہہِ عرفات پٮ۪ٹھ کوٚت تامَتھ؟ مزدلفہ۔ مزدلفس منٛز راتھ گُزارٕنۍ۔ اور مزدلفہ پٮ۪ٹھ چھُ پتہٕ نیرُن صُبحٕکِس ٹایمس کوٚت؟ بطرفِ مِنا۔ مِناہس منٛز چھِ امہِ دۄہن بٔڑ کٲم۔ سُہ گوٚو جمرۃ العقبہ، بٔڑِس جمرہس۔ کٲشِرۍ چھِ وَنان بوٚڑ شیطان چھُ مارُن۔ یہِ چھُ عرفِ عام۔ شیطان چھُنہٕ مارُن۔ شیطانن کَرے تَتہِ حرکت، سُہ مارے حضرت ابراہیم علیہ السلامن۔ حضرت ابراہیم۔ وۄنۍ چھِ اللہ تعالیٰ ہن یہِ سُنت ترٛوومُت پتھ کُنتھ حجاجن قیامتس تام۔ یِمن چھُ تتھ شعارس پٮ۪ٹھ عمل کرُن، یہِ چھُ سُنت حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز۔ لہذا چھِ امہِ دۄہن ستھ کنہِ پھٔلۍ، یِم اگر تُہۍ مزدلفہ پٮ۪ٹھ تہِ تُلِو تہٕ کانٛہہ حرج چھُنہٕ، مگر ترٛٮ۪شوٕنی دۄہن تتی پٮ۪ٹھ تُلٕنۍ، یہِ چھُنہٕ صحیح ثابت۔ اگر کانٛہہ تُلہِ تہِ تہٕ حرج تہِ چھُنہٕ، مگر تِم سیٚکہٕ پھٔلۍ، تِم کۭتیاہ چھِ تُلٕنۍ بٔڑۍ؟ چنہٕ دانہٕ سۭتۍ، مثل الحمص۔ حضرت عبداللہ بن عباسس فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم اوٗنٹنی پٮ۪ٹھ سوار گٔژھِتھ، یا ابن عباس، القط لی الحصیٰ۔ اے عبداللہ بن عباس، مےٚ خٲطرٕ کر ژٕ یِم حظ سیٚکہٕ پھٔلۍ جمع۔ پتہٕ کٔرۍ حضرت ابن عباس رضی اللہ عنہ ستھ سیٚکہٕ پھٔلۍ، دِتِکھ رسول اکرم صلی اللہ علیہ وسلم۔ احادیثن منٛز چھِ آمُت مثل الحمص، تِم ٲسۍ چنہٕ دانہٕ سۭتۍ۔ اور پتہٕ تُلۍ تِم رسول اکرم صلی اللہ علیہ وسلم پننِس دستِ مبارکس اور ہٲوِکھ تِم حجاج کرامن۔ اور تِمن فرمووُکھ، اما مثل ہؤلاء فارموا۔ خبردار اے حجاج کرام، یِتھی سیٚکہٕ پھٔلۍ چنہٕ دانس سۭتۍ، یِموٕے سۭتۍ کٔرِو تُہۍ رمے۔ جمراتن لٲگِو تُہۍ یِمے ستھ سیٚکہِ پھٔلۍ۔ وَإِيَّاكُمْ وَالْغُلُوَّ، خبردار، دیٖن کٮ۪ن معاملاتن منٛز حد ڈلہٕ نِش بٔچۍ زیو، غلو کرنہٕ نِش بٔچۍ زیو۔ فإنما أهلك من كان قبلكم الغلو في الدين۔ تِکیازِ تۄہہِ برونٛٹھ یِم لُکھ ٲسۍ، تِم گٔے ہلاک، تِم گٔے تباہ اَمی موٗجوٗبن کہِ تِمو کوٚر دیٖن چٮ۪ن کامٮ۪ن منٛز غلو۔ تِمو کوٚر دیٖن چٮ۪و کامٮ۪ن منٛز غلو، یعنی تِم ڈٔلۍ حدٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو چنہٕ دانہٕ سۭتۍ۔ آز چھِ لُکھ وۄتھان، تِم چھِ أڑۍ تُلان چپنہِ کھۄر لگاوان۔ کیازِ؟ ابلیسس سۭتۍ چھنہ نفرت آسان۔ نفرتُک اظہار چھِ تِم امہِ ساتہٕ کران۔ واریاہ چھِ برصغیرٕکۍ تِم آسان مسخرٕ، تِمن چھِ ونان، ہے، یہِ نہ چھُنہٕ سنت۔ دپان، ژےٚ کیٛاہ یار چھُے لگان؟ اہن، بہٕ چھُس أمِس ونان، ژےٚ کیٛاہ؟ اتٮ۪تھ تہِ مذاق۔ یہِ چھُ دیٖن۔ یہِ چھُ سنتس پٮ۪ٹھ عمل۔ اتٮ۪تھ چلہِ نہٕ مذاق۔ أڑۍ چھِ ونان، آز کڑہوس پٔتِم برٛونٛٹھِم سٲرٕے کسر۔ أڑۍ چھِ لگاوان چھاتہٕ اوٗرۍ، أڑۍ چھِ انان ڈنڈٕ تِم لگاوان، أڑۍ چھِ انان بجہِ بجہِ کنہِ، أڑۍ چھِ انان چپنہِ کھۄر۔ یہِ ووتھا أمِس نکھٕ؟ یہِ چھِ سٲنۍ پیغمبر آخر الزمان صلی اللہ علیہ وسلم کۭتیاہ دوٗر اندیش ٲسۍ۔ گۄڈٕنیتھٕے تھٲوٕکھ اُمت باخبر کٔرِتھ۔ ایاکم والغلو، خبردار یہِ نہ دیٖن کٮ۪ن معاملن منٛز غلو کٔرِو۔ یہِ گژھِ چنہٕ دانسٕے یوت آسُن۔ لہذا تۄہہِ تہِ چھِ ژھانٛڈٕنۍ تِتھی۔ أڑۍ چھِ لاگان تَتھ پَتہٕ صاف ترٛیش بوتلَن، دَپان، یِم چھَلہوکھ۔ تہِ چھُنہٕ کَرُن کِہیٖنۍ۔ چنہٕ دانَس چھِ کَرٕنۍ تِم، چنہٕ دانَس ٲتھۍ سَتھ۔ اور اگر ترٛٮ۪شوٕنی دۄہَن خٲطرٕ تہِ کَرِ، کانٛہہ حرج چھُنہٕ۔ مگر بہتر چھُ رسول اللہ صلی اللہ علیہ وسلم تُلۍ اَتہِ گۄڈٕنِکی دۄہ خٲطرٕ۔ پَتہٕ کٔرِکھ باقیَن دۄہَن پنٛنیو خۭمو پٮ۪ٹھ جمع۔ تہٕ تۄہہِ چھُ اختیار، چاہے ہُتہِ پٮ۪ٹھ کٔرِو یا ییٚتہِ پٮ۪ٹھ کٔرِو، پرٛٮ۪تھ جایہِ چھِ گُنجٲیِش۔ اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ تُہۍ جمراتن وٲتِو، جمرۃ العقبہ، یُس مکہٕکۍ طرفہٕ ٲخری جمرہ چھُ، ٲخری سۄ علامت چھِ، یُس اللہ تعالیٰ ہن حضرت ابراہیم تہٕ تَمہِ ساتہٕ ابلیس سٕنٛدِس تَتھ واقعس منٛز پیش آے، جمرۃ العقبہ بوٚڑ یُس مکہ سایڈٕ چھُ، تَتھ چھِ ستھ بسم اللہ اللہ اکبر، بسم اللہ اللہ اکبر کٔرِتھ نہ ستھ کنہِ پھٔلۍ لاگٕنۍ۔ اِکوَٹَے چھِ تُلِتھ ستھ لگاوٕنۍ، یِتھ کٔنۍ یِم ترٛےٚ طلاق چھِ اِکوَٹَے لگاوان۔ نہ چھِ ترٛےٚ طلاق اِکوَٹَے استعمال کرنہِ، نہ چھِ جمراتن ستھ کنہِ پھٔلۍ اِکوَٹہٕ لگاوٕنۍ۔ یِم چھِ سٲری الگ، یِمن چھُ پنُن شُمار۔ اگر أکۍ ستھ اِکوَٹَے لگٲے، تٔمۍ یِن نہٕ ستھ مُجرا، سُہ یی اَکوے مُجرا۔ لگاوٕنۍ کٔژ؟ ستھ، مگر اَکہِ اَکہِ۔ بسم اللہ اللہ اکبر، بسم اللہ اللہ اکبر، بسم اللہ اللہ اکبر۔ یتھ منٛز چھا یہِ؟ ایک چھُ یہِ۔ ایک چھُ جمرۃ الکبریٰ۔ وۄنۍ بنوو یِمو یہِ بوٚڑ تاکہِ سہوٗلیت گژھِ، گۄڈٕ اوس یہِ لۄکٹُے پہمتھ۔ بیٚیہِ چھِ وۄنۍ پانٛژھ پور۔ ییٚمہِ ساتہٕ أسۍ بدیٖنس منٛز پران ٲسۍ، تَمہِ دۄہن اوس اکھ زیرِ زٔمیٖن، اکھ اوس کٔدٕل، بس تیُتُے اوس۔ وۄنۍ چھِ تھٲو یِمن تاکہِ یِمن گژھِ، یہِ چھِ علامت۔ اتھ جایہِ چھِ رمے کرُن۔ تہٕ سُہ گژھِ کوٗشِش کرٕنۍ، اتھ گژھِ لگُن، سُہ گژھِ اتھ منٛز بۄن پیوٚن، نٮ۪بر گژھِ نہٕ دٔچھِنۍ کھووُر گژھُن کینٛہہ۔ اگر دٔچھِنۍ کھووُر گوٚو، تیٚلہِ چھُ دوٚیِم لگاوُن۔ تعداد چھِ کرٕنۍ کٔژ پوٗرٕ؟ ستھ چھِ کرٕنۍ تعداد پوٗرٕ۔ تہٕ یِم ستھ لگٲوِتھ ہیٚکِو تُہۍ، چوٗنٛکہِ تۄہہِ آسِوٕ آلریڈی قۄربٲنی بینکس بٔرمٕژ، تی چھُنہ ارادٕ انشاءاللہ۔ حج تمتعس چھِ گۄڈَے بینک شرکت الراجحی یا البنک الاسلامی للتنمية، اسلامک ڈیولپمنٹ بینک، تِہنٛز کُنہِ تہِ برانچ منٛز ہیٚکِو تُہۍ، سُہ کٔرۍزیو گۄڈٕنیتھٕے قبل از وقت، یا ییٚتی تہِ ما آسِوٕ تۄہہِ بوٚرمُت شاید، بوٚروٕ؟ لہذا وۄنۍ چھُنہٕ تۄہہِ اَتھ ٹینشنس منٛز روزُن۔ واریاہن چھِ ترٛاوان معلم یا یِم سۭتۍ مُرشِد آسان، تِم چھِ ٹینشنس منٛز ترٛاوان، ہے، وۄنۍ کتہِ گٔے تُہنٛز قۄربٲنی؟ سۄ ہسا گژھِوٕ 10 بجہِ۔ اَڑٮ۪ن چھِ ونان، سۄ گژھِوٕ 2 بجن۔ پتہٕ چھِ یِم لُکھ آسان بِچارٕ پریشان أتھۍ احرامس منٛز تیٖتِس کالس۔ اتھ چھُنہٕ، تۄہہِ بٔروٕ، تۄہہِ ؤژھ یہِ نکھٕ۔ صرف کٔرِو تُہۍ جمرات، امہِ پتہٕ ہیٚکِو تُہۍ کٹٲے کٔرِتھ، مس کٲسِتھ، پنُن لباس لٲگِتھ۔ یہِ چھِ امہِ دۄہٕچ ساروی کھۄتہٕ اہم کٲم۔ حلق چھُ کرُن، بیٚیہِ چھُ امہِ دۄہن گژھُن، افضل چھُ امہِ دۄہن کعبہ گژھُن طوافِ زیارتس خٲطرٕ۔ یہِ چھِ جمرات۔ امہِ پتہٕ چھُ نیرُن، مس ہیٚکِو تُہۍ کٲسِتھ، امہِ پتہٕ چھُ نیرُن یہِ طواف زیارہ کرنہِ خانہ کعبس۔ جمرات ستھ، امہِ پتہٕ چھُ مس کاسُن، پنُن لباس ہیٚکِو لٲگِتھ، پننِسٕے اتھ احرامسٕے منٛز تہِ ہیٚکِو گٔژھِتھ۔ خانہ کعبس کٔرِو تُہۍ طواف، اتہِ میلہِ نٮ۪ماز، سۄ تہِ پرٕنۍ، مگر راتھ چھِ کوٗشِش کرٕنۍ واپس واتُن کوٚت؟ مینا۔ أڑۍ حٲج چھِ ونان، دپان، وۄنۍ گژھو ڈیرس۔ تھاے تنگ، أسۍ رنو پانہٕ کٲشِر پٲٹھۍ بتہ، کھٮ۪مو أتھۍ سۭتۍ پٮ۪وان نیٚنٛدٕر تہٕ دوٚیمہِ دۄہ گژھان ہُشار۔ بوٗزتھٕ؟ أمِس چھِ آسان مبیت، مِنہَس منٛز راتھ ٹھٔہرُن گوٚمُت مٔشِتھ۔ مِنہَس منٛز راتھ گُزارٕنۍ چھِ واجب۔ مزدلفس منٛز راتھ گُزارٕنۍ چھِ واجب۔ عرفاتس منٛز چھُ غروب آفتابس تام روزُن واجب۔ یِم واجب ییٚمِس فوت گژھن، تٔمِس چھُ دم کھسان۔ تٔمِس چھُ، اَسہِ ووٚن نا، یا تہِ 3 دۄہن روزٕ، یا شٮ۪ن مسکیٖنن کھٮ۪ن، یا چھِ پتہٕ دم۔ یِم چیٖز چھِ، یَتھ چھُ تھاوُن بڑٕ سٮ۪ٹھاہ احتیاط۔ لہذا ییٚمہِ دۄہن 10مہِ تٲریٖخ، وۄنۍ کٔژ کامہِ آیہِ 10مہِ تٲریٖخ؟ 10مہِ تٲریٖخ آیہِ جمرۃ العقبہس کنہِ، بیٚیہِ آو مَس کاسُن، بیٚیہِ آیہِ قۄربٲنی، بیٚیہِ آو طوافِ زیارت، طوافِ زیارت تہٕ بیٚیہِ سعی۔ چوٗنٛکہِ ژٕ چھُکھ متمتع، ژےٚ چھُتھ گۄڈٕ مستقل عمرہ کوٚرمُت، تَتھ منٛز ٲس سعی تہِ تہٕ تَتھ منٛز اوس طواف تہِ، سُہ گوٚو چون کمپلیٖٹ۔ وۄنۍ چھُکھ ژٕ حجِ تمتعس منٛز، اَتھ چھِ ژےٚ طوافِ زیارہ کمپلیٖٹ ستھ چکر، اور یِتھَے کٔنۍ صفا مروہ ستھ چکر لگاوٕنۍ۔ البتہ یِم حجِ قران وٲلۍ آسن، حجِ افراد وٲلۍ آسن، اگر تِمو طوافِ قدومس سۭتۍ سعی کٔر، طواف تہِ، تِمن ہیٚکہِ سۄ نکھٕ ؤسِتھ۔ البتہ حجِ قران والٮ۪ن آسہِ نزدیٖک تٔمِس نٔو سعی کرٕنۍ، مگر کینٛہہ علماء چھِ تٔمِس ونان، تٔمِس چھِ گۄڈٕنِچ سعی تہِ کٲفی۔ مگر چوٗنٛکہِ الحمدللہ اَسہِ منٛز چھُنہٕ کٕہٕنۍ نہ قران وولُے تہٕ نہ افراد وولُے، تہٕ أسۍ چھِ تمتع، تہٕ تۄہہِ چھُو اَمہِ دۄہ 10مہِ تٲریٖخ طوافِ زیارہ، اَتھ چھِ وَنان طوافِ حج۔ یہِ چھُ حجُک رُکُن، وقوفِ عرفات پتہٕ۔ وقوفِ عرفات گوٚو دوٚیِم رُکُن۔ گۄڈٕنیُک رُکُن کیٛاہ اوس؟ احرام۔ دوٚیِم اوس وقوفِ عرفات۔ ترٛیٚیِم چھِ طوافِ زیارت۔ اور ژوٗرِم چھِ سعی، صفا مروہ کرٕنۍ۔ أکِس چھِ لٔگِتھ صفا مروہ، اَمہِ برونٛٹھ اوس یہِ طوافِ زیارہ۔ تہٕ یِم زٕ چھِ، یِم اَمہِ سۭتۍ گٔے حجٕکۍ ژوروے رُکُن کمپلیٖٹ۔ ییٚمہِ ساتہٕ تۄہہِ جمرات کوٚروٕ اور مَس کوسوٕ، اَمہِ پتہٕ گٔے تۄہہِ واریاہ چیٖز، واریاہ احرام چہِ پابندی ختم۔ مگر گرِکٮ۪ن ہٕنٛز پابندی چھِ تۄہہِ وٕنہِ تہِ برقرار۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ طوافِ زیارت تہِ کٔرِو اور طواف، یہِ سعی مروہ، اَمہِ پتہٕ چھِ احرامٕکۍ سٲری تقاضہٕ، احرامچہِ سارے پابندی ختم گژھان۔ مگر اَمہِ پتہٕ چھُ تۄہہِ وٲجِب 10م، 11م راتھ کَتہِ گُزارٕنۍ؟ مِنہَس منٛز۔ 10 پتہٕ، 11 پتہٕ تہِ۔ 12مہِ تٲریٖخ چھُ تۄہہِ اختیار واپس نیرنس۔ مگر 10م، 11م راتھ چھِ تۄہہِ لٲزمی طور مِنہَس منٛز گُزارٕنۍ، واجب۔ یہِ چھُ واجبات حج۔ البتہ 10مہِ تٲریٖخ اوس تۄہہِ أکسٕے جمراتس، بٔڑِس جمراتس ستھ کنہِ، یُس 11م جمرات چھُ۔ عمل چھِ تۄہہِ یہِ کہِ تۄہہِ چھِ پننِس پننِس وقتس پٮ۪ٹھ نٮ۪ماز پرنہِ اور ژور رکٲژ چھِ زٕے رکٲژ پرنہِ۔ امہِ علاوٕ کٔرِو تُہۍ ذِکر، اذکار، تلاوت۔ یِم چھِ کھٮ۪نٕکۍ تہٕ چٮ۪نٕکۍ دۄہ۔ ایام تشریق، ایام اکل و شرب و ذکر للہ۔ یِم چھِ کھٮ۪نٕکۍ، چٮ۪نٕکۍ تہٕ اللہ تعالیٰ ہس ذِکر کرنٕکۍ یہِ حظ یہِ دۄہ۔ اگر تُہۍ پانے کٔرِو قۄربان، پتہٕ رٔنِو تہِ، کٕہٕنۍ حرج نہٕ۔ اگر تُہۍ تِمن نِش تہِ أنِو قۄربان ماز، تہِ تہِ۔ اگر تُہۍ ہیٚیِو ہوٹلہٕ پٮ۪ٹھ، یِم چھِ کھٮ۪نٕکۍ تہٕ چٮ۪نٕکۍ دۄہ، تہٕ اتھ منٛز گژھِ عیٖد یی مناونہٕ اور راتھ أتی گُزارٕنۍ، یِہوٚے چھِ اہم۔ دۄہس اگر نیرِ تہِ اورٕ یورٕ، کانٛہہ حرج چھُنہٕ، مگر راتھ أتی۔ 11مہِ تٲریٖخ تہٕ 12مہِ تٲریٖخ چھِ زوالِ آفتاب پتہٕ، زوالہٕ پتہٕ۔ کٲشِرۍ چھِ صُبحٕکِس تہِ زوال ونان، صُبحُک چھُنہٕ زوال، سُہ چھُ طلوع۔ شام کِس تہِ چھِ زوال ونان، سُہ چھُنہٕ۔ زوال چھُ صرف دۄہلہِ 12:30، 12:15 یا 12:30، تتہِ آسہِ 12:15۔ امہِ پتن چھُ ترٛٮ۪شوٕنی جمراتن، گۄڈٕ لۄکٹِس، پتہٕ مٔنٛزمِس، پتہٕ ٲخرٕکِس۔ ترٛٮ۪شوٕنی چھِ ستھ ستھ کنہِ پھٔلۍ لگاوٕنۍ۔ ییٚلہِ گۄڈٕنِکِس گژھِ، بسم اللہ اللہ اکبر، بسم اللہ اللہ اکبر، بسم اللہ اللہ اکبر، یہِ چھُکھ ژٕ پننہِ طرفہٕ۔ اگر ژےٚ خاندارِنۍ کمزور چھے، بٮ۪مار چھے، یا مول چھُے بٮ۪مار سۭتۍ، یا کانٛہہ چھُے بٮ۪مار سۭتۍ، تُہۍ ہیٚکِو تِہنٛدِ طرفہٕ تہِ وکالتن ستھ کنہِ پھٔلۍ لگٲوِتھ، مگر پننی گۄڈٕ لٲیِتھ۔ اور گۄڈٕنِکٮ۪ن دۄن جمرن چھُ رمی جمرات کمپلیٖٹ کرنہٕ پتہٕ کعبس کُن اتھٕ تھوٚد تُلِتھ دعا کرُن۔ البتہ ییٚمہِ ساتہٕ تُہۍ ترٛیٚیمِس جمرس ستھ کنہِ پھٔلۍ لگٲیِو، تمہِ پتہٕ چھُنہٕ دعا، تمہِ پتہٕ چھُنہٕ دعا کینٛہہ۔ 10مہِ تٲریٖخ بٔڑسٕے یوت، 11مہِ تہٕ 12مہِ چھِ زوالہٕ پتہٕ۔ بہتریٖن وقت چھُ تۄہہِ خٲطرٕ دِگر، تِکیازِ زوالس پٮ۪ٹھ چھِ انتہٲئی زیادٕ رش آسان۔ مگر چوٗنٛکہِ وۄنۍ چھِ پانٛژن پورن گژھان تقسیٖم تہٕ واریاہ چھِ فرق الحمدللہ گٔمٕژ، وۄنۍ چھِنہٕ تیٖتۍ حٲدثات گژھان۔ اور امہِ پتن تہِ کہِ اتہِ چھکھ تھٲومٕژ گژھنٕچ وتھ اکھ، یِنٕچ وتھ چھِ اکھ۔ یہِ تھٲیزیو گۄڈے یاد، کیازِ امہِ سۭتۍ چھِ واریاہ ڈسٹربنس گژھان۔ تہٕ یہِ تھٲیزیو یاد، گژھنٕچ وتھ، یِنٕچ وتھ۔ گۄڈٕ ٲس آسان سۄے وتھ گژھنٕچ تہِ، سۄے وتھ یِنٕچ تہِ، امہِ سۭتۍ ٲسۍ واریاہ ایکسیڈنٹ گژھان، واریاہ حٲدثات تہٕ سانحات گژھان۔ وۄنۍ چھُ یِمو نظم اصل بنوومُت اور تتھ تہِ چھِ سوانح کم گژھان۔ مگر تۄہہِ خٲطرٕ سون مشورٕ، دِگر تہٕ دِگرٕ پتے 11مہِ تہٕ 12مہِ تٲریٖخ رمے کرُن، تمہِ ساتہٕ چھِ آسان رژھ کھنٛڈ کمی گٔمٕژ تہٕ گرمی منٛز چھِ آسان شدت تھوڑا کم گٔمٕژ۔ 12مہِ تٲریٖخ چھُ تۄہہِ اختیار، اگر تُہۍ یژھِو رمی جمرات پتہٕ مِنا ترٛاوُن، فمن تعجل فی یومین فلا اثم علیہ۔ رب فرمان، یُس تعجل کرِ، دۄنٕے دۄہن منٛز نیرِ تہٕ سُہ ہیٚکہِ نیٖرِتھ۔ ومن تأخر فلا اثم علیہ۔ اگر وۄنۍ کانٛہہ 13مہِ تٲریٖخ تہِ یژھِ أتی بِہُن، تیٚلہِ چھِ أمِس 12م تہٕ 13م راتھ أتی گُزارٕنۍ۔ 13 تٲریٖخ چھُ زوالہٕ پتہٕ۔ أڑۍ چھِ ونان، ہے، وۄنۍ چھُ 13 ختمٕے، لہذا 10 بجہِ، 11 بجہِ کٔرِن یہِ تہٕ نیٖرِن۔ نہ، امہِ دۄہ تہِ چھُ أمِس زوالس پیارُن۔ اصل چھُ یِہوٚے۔ وٕنکیٚس چھِ دِوان واریاہ فتوٕ، ہُم تہِ، تِمن پٮ۪ٹھ گژھِ نہٕ سنُن تتھ زیادٕ کینٛہہ۔ پانہٕ گژھِ زوالہٕ پتہٕ 13مہِ تٲریٖخ کرٕنۍ، یِمن روزُن آسہِ تٔتی، تِم نیرن تتہِ۔ عام طور چھِ 12مہِ نیران زیادٕ۔ 20%، 15%، 10% ہی چھِ روزان تِم، یِم 13 تٲریٖخ تہِ چھِ پیاران۔ امہِ پتہٕ چھُ أمۍ سُنٛد حجُک عمل گژھان کمپلیٖٹ اور یہِ ہیٚکہِ 12مہِ تٲریٖخ یا 13مہِ تٲریٖخ واپس بطرفِ مکہ پننہِ رہٲیشہِ نیٖرِتھ۔ اتہِ چھُ اکھ چیٖز تھاوُن ذہنس منٛز، کینٛژن حجاجن چھِ آسان 13مہِ تٲریٖخہِ فلایٹ، کینٛژن چھِ آسان 14، کینٛژن 15 واپس، یا کُنہِ جایہِ تہِ سفرس نیرُن۔ عام طور چھِ اتہِ تھاوُن یاد کہِ اتہِ چھُ طوافِ وداع، طوافِ وداع چھُ کرُن، طوافِ وداع چھُ کرُن۔ یہِ طواف وداع چھُ واجب، حجُک طواف وداع چھُ واجب۔ البتہ خواتیٖن یِمن عذر آسہِ، تِمن گژھِ نہٕ طواف وداع رُکاوُن کینٛہہ، تِم نیرن امہِ بغٲرٕے۔ توٚرُو تۄہہِ فِکرِ؟ تِمن چھُ ساقط۔ البتہ عام حجاج کرامن چھُ طواف وداع واجب۔ 12مہِ، 13مہِ، 14مہِ، یِمن تٲریٖخن منٛز ہیٚکہِ یہِ کٔرِتھ، یا کرِ تمہِ دۄہ، ییٚمہِ دۄہ أمِس مکہ آسہِ ترٛاوُن۔ یہِ گژھِ آسٕنۍ ٲخری عمل، طواف وداع، کیٛازِ امہِ سۭتۍ چھُ خانہ کعبس الوداع کران۔ یہِ چھُ ٲخری عمل اور امہِ سۭتۍ چھُ أمۍ سُنٛد حج گژھان مکمل۔ مدینہ چہِ زیارتس چھُنہٕ مکہ کِس یِمن حج کٮ۪ن اعمالن سۭتۍ کٕہٕنۍ تعلق۔ مدینہ گٔژھتن متہٕ گٔژھتن، اتھ چھُنہٕ حجس سۭتۍ کٕہٕنۍ تعلق۔ مگر خوش نصیٖبی چھِ، ییٚلہِ انسان توٚتتھ واتہِ، پتہٕ گژھِ مسجد نبویس تہِ زیارت کرُن، تِکیٛازِ تتہِ تہِ چھِ أکِس نمازِ 1000 نمازٕ، اور تمہِ پتہٕ شہداء احدن، شہداء بقیعن ہٕنٛز زیارت، یا رسول اللہ صلی اللہ علیہ وسلم، ابو بکر و عمر رضی اللہ تعالیٰ عنہ تِہنٛز زیارت کرٕنۍ، تِمن سلام کرٕنۍ، تہٕ یِم چیٖز، یا مسجد قباہس منٛز زٕ رکٲژ باوضوٗ گٔژھِتھ پرٕنۍ، تتھ تہِ چھُ عمرہس برابر ثواب۔ تہٕ یِم نیکی چھِ کرنہِ، تہٕ اور یِتھ کٔنۍ چھُ تُہُنٛد یہِ حج سپدان مکمل۔ مگر أسۍ کرو گُزٲرِش، پننٮ۪ن علماہن سۭتۍ روٗزِو رٲبطس منٛز، تتہِ تہِ آسنو علما، تِمن سۭتۍ تہِ روٗزِو رٲبطس منٛز، کِتابہٕ روٗزِو پران، اور غلطین نِش کٔرِو اجتناب۔ غلطی گژھِ، پتہٕ چھنہٕ سۄ ژوٗرِ تھاوٕنۍ، تتھ چھُ علاج کرُن۔ غلطین ہُنٛد علاج، اگر سۄ واجباتن ہٕنٛدِس حدس تام یا احرام چٮ۪ن پابندین ہٕنٛدِس حدس تام چھِ، تتھ چھُ روزو سۭتۍ، کفارٕ سۭتۍ یا دمہٕ سۭتۍ چھُ تتھ علاج بنان۔ مگر اگر فرض پیٚیہِ، رُکُن پیٚیہِ، تہٕ تیٚلہِ چھُ لٲزمی طور نوٚو حج کرُن۔ تیٚلہِ چھُ لٲزمی طور نوٚو حج کرُن۔ لہذا چھِ قدمس قدمس پٮ۪ٹھ رہبری تہٕ رہنمٲیی ژھانڈٕنۍ۔ اللہ تعالیٰ دِیِنو تُہُنٛد یہِ حج مسنوٗن طریٖقس پٮ۪ٹھ تۄہہِ ادا کرنُک توفیٖق، اخلاص سۭتۍ دِیِنو تۄہہِ۔ ؤنِو، ؤنِو۔ یہِ تۄہہِ دوٚپوُ اگر 12مہِ تٲریٖخ تَتہِ واپس نیرو یا 13مہِ۔ آ۔ اگر علاوٕ دۄہ گوٚو، اَتھ منٛز چھا جمرات کرُن اَسہِ؟ 13 تٲریٖخ چھُ جمرات کرُن، 13 پتہٕ نہٕ کینٛہہ۔ یِتھَے کٔنۍ وَنہٕ بہٕ تِمن، یِم نہٕ 10 تٲریٖخ ہٮ۪کن طواف زیارہ کٔرِتھ، تھکاوٹ چھکھ، رشس کھوٗژۍ، تِم ہٮ۪کن 11مہِ تہِ کٔرِتھ، تِم ہٮ۪کن 12مہِ تہِ کٔرِتھ، تِم ہٮ۪کن اینڈس پٮ۪ٹھ تہِ کٔرِتھ، یعنی ییٚمہِ ساتہٕ تِم مِنا پٮ۪ٹھ نیرن، تَمہِ ساتہٕ تہِ ہٮ۪کن کٔرِتھ۔ مگر افضل چھُ 10مہِ تٲریٖخ، افضل چھُ 10مہِ تٲریٖخ، 11مہِ، 12مہِ تہِ، 13مہِ تہِ ہٮ۪کن کٔرِتھ۔ افضل کٔژمہِ چھُ؟ افضل چھُ 10مہِ تٲریٖخ۔ افضل چھُ اَمہِ دۄہن، باقین دۄہن منٛز تہِ ہیٚکہِ کٔرِتھ۔ اگر حظ 12مہِ درٛاو اَتہِ، یہِ کَمہِ ٹایمہٕ نیرِ حظ؟ 12مہِ چھُس نیرُن، مگر غروٗبِ آفتاب برونٛہہ گژھِ نیرُن۔ نہ، غروٗبِ آفتاب برونٛہہ۔ اگر غروٗبِ آفتاب أمِس أتۍ گوٚو، تیٚلہِ چھُ أمِس بیٚیہِ روزُن أتۍ۔ تیٚلہِ چھُ أمِس، البتہ اگر أمۍ نیت کٔرمٕژ، یہِ چھُ درٛامُت، پتہٕ پھسیو یہِ جامس، تتھ چھُنہٕ أمِس کینٛہہ۔ اَسہِ چھِ صدرِ محترم، یِمن تہِ چھِ کینٛہہ کلمات تۄہہِ ونٕنۍ، تہٕ بیٚیہِ ما آسن تُہٕنٛدۍ سوال جواب تہِ۔ گۄڈٕ پرو عصر نماز، تہٕ انشاءاللہ تَمہِ پتہٕ کرو یتھ کنٹینیو۔ وصلی اللہ تبارک و تعالیٰ علی خیر خلقہ محمد و آلہ و صحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صف کٔرِو تُہۍ سیٚدۍ، صف کٔرِو برابر، أسۍ پرو دِگر نماز انشاءاللہ۔